السلام عليكم ورحمة الله وبركاته. امید سے میں تو یہ سوچ رہی ٹھیک پڑھ اللہ تعالیٰ تھے انتر سلامت. آج کرو اس انشاءاللہ رحمان پانو سیشن بے شروع اس کرو پتن لیٹے آن لائن سیشن زیمہ سرس تاتم اس کرے سے کمپلیٹ سٹارٹ پر اینڈ اسنا الحمدللہ اس کے پر کرو اس بے سٹارٹ کام آئے سو سب مس مسنگ اس کا اس ریفریش اس کا کروں تو ایک پتر اس کی سیشن اس میں بچو بس انشاءاللہ یم اسی پریپریشن سے کرن پیکنگ سے کرن تے باقی فارمیلٹیز ہم آسان چھ گھر پہ ہے پت حج ہاؤس پت حج ہاؤس پر لے انشاءاللہ نیئر چھ ایئرپورٹ ایئرپورٹ پہ لے انشاءاللہ فلائٹ ہم واتا چھ مدینہ شریف اس میں چیز ایکس ہے سب سے وہ مشین ہم سری کرو انشاءاللہ ڈسکس یہ تاکہ اگر کا اشکال دماغ میں ان شاء اللہ تم گھن دور ذہنس میں اللہ تعالیٰ کر سال تسان سارے حصہ ونکس میں تہذ مائک تھم بند حس امہ موجود کرو ان شاء اللہ رحمان کوشچن آنسر کرو لیکن کرو اینڈس مے بی بنا سیشن دوران تم تہ اکثر سوالات آن تم ہند جواب میں نیری ان شاء اللہ مگر اگر نسے تو تیل ان شاء اللہ آخرس سیشن مکمل گھر تمہیں پہ کرو اس مائک اینیبل تمہیں پہ ہوں تھی کوشچن آنسر تک کرو سیشن سٹارٹ. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. ات دوران اگر تھی کسی کھانا کوشچن آس ایمرجنسی کوشچن آس باسان آس کھانا چیز پرسن چیٹ باکس تہ پن ات میٹنگ مز تات مز پہ پن کوشچن تراؤن تو بہ کر کوشش تمن آنسر دنک. اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید حمید. اس وقت پہ نئی پہ واریاہ فلائٹ یم درائے الحمد للہ تور واریاہ نیوز سے فلائٹ ڈیلی نیران تین حصہ تمہیں فلائٹ شیڈیول گمت تو مگر ون تمہن ویزا آمت کہین کیں حساب سے تمن چھ ویزا آمد مگر فلائٹ چھک نہ شیڈول پراپرلی ون کین کیں حساب سے تمن چھ پور پائی لگا کہ دلیل کیا چھ کیا ہو رہا ہے کیا نہیں ہو رہا ہے تے یم حساب گئی خدا سوال تمن تک تے کہ مرحل وچھ رت مرحل انشاءاللہ کن کن جے صبر کتے پے تمن کرن اظہار تے بہرحال اوورال چھ وارے مرحل ایکس حساب اس پے اس سفرس مزس وچھن رتی مرحل چھ اسن الحمدللہ تے سفر چھ کرا ڈیمانڈ ساری کھت گوڈ صبر سفر سوری ہر کھانا سفر انفیکٹ کیونکہ آج وسائل سفر گمت سہل تو آسان آج ہر کھانا چیز باسان ایزی آج باسان عمرہ اس برو کال باسان سان بزرگن عبادت آج الحمد للہ تیوتہ سہل کہ اللہ تعالیٰ کر رحم اس میں ونکسن باسان عمرہ ٹور پیکیج ٹریول یہ لوگ عبادت آسان مقصد صرف کن طریقہ عبادت گھ گھن آج لوگ عبادت ست ست آرام تانا وی پن پن اکس انسان سوچ تو کم حساب کس سوچ آرام ٹھانڈن چھ کھانا گناہ کی خاص طور پہ انسان پونسہ بھرمت آرام تلاش کرن چھ گناہ مگر نس بہ تک خلاف اگر کھانا آرام کر طلب یہ غلط کران کی صحیح ون مگر آرام ست ست کرزو خیال کہ پن عبادت مز گھن خلل گھن کی مین ایم اس سہ عبادت اللہ تعالیٰ فرمان قرآن شریف مز حج چن آیاتن مز زیادہ راہ تلو ست یعنی کنس چھ اجازت کہ سہ کی نیر سفرس صرف دپ مجھے خدا صبح بھروس مجھے کھانا چیز ضرورت سامان تلن کی ستی کھین چین وت سامان تدبیر کری نا وچرا سوری اللہ تعالیٰ اللہ تعالیٰ کور حج چہ آیاتن مز واضح کہ زیادہ راہ تلو ست اتھے پہ گھو مگر ستی فرمو خیر زیادہ تقوا بہترین زیادہ راہ اس یعنی بہترین سامان اس تھی پانس ستھ ہوں تلو سہ گو تقوا یعنی اللہ تعالیٰ سن خوف یہ پرائمری چیز اس انسانس ست تلن تقوا گو مے ایم عبادت مے ایم مقصد کیا مے تور گھن سہ مقصد گھس نو زمین فوت گھن ات سفرس مز اس پہ آسان شیطان لاران خطرناک پہ
شیطان چھُ تیوٗتاہ چالاک تہٕ تیوٗتاہ ایٚکٕسپٲٹ, شیطان چھُنہٕ خبرٕے تھاوان اِنسانَس کہِ اِنسان چھُ آسان کَتھ کَران پَنٕنہِ حقٕچ, مگر سُہ چھُ آسان شیطان سٕنٛدِس جالَس منٛز پھَسیومُت. حقٕچ کَتھ کَرٕنۍ چھَنہٕ گۄناہ, حقٕچ کَتھ کَرٕنۍ چھَنہٕ غلط, مگر حقٕچ کَتھ گژھِ تِتھ پٲٹھۍ کَرٕنۍ کہِ پَنٕنِس عبادتَس پٮ۪ٹھ گوٚژھ نہٕ اَثر گژھُن, عبادت گژھِ پَنٕنہِ جایہِ روزٕنۍ, گۄناہ گوٚژھ نہٕ گژھُن تہٕ حق تہِ گوٚژھ بولُن, سورُے چھُ تیٚلہِ ٹھیٖک. مگر اگر ہے شیطان تیُتھ کانٛہہ ایٚکشَن چھُ اِنسانَس تُلناوان ییٚمہِ سۭتۍ عبادتَس منٛز خلل چھُ گژھان, تیٚلہِ پَزِ سیوٚد سَمجھُن کہِ مےٚ چھُ وٕنکیٚس شیطان سُنٛد حملہٕ. بہرحال تِژھ وَننہٕ بہٕ وٕنکیٚس, بہٕ کَرٕ کَنٹِنیوٗ اِنشاء اللہ موقعہٕ ییٚلہِ یی وٕنکیٚس برونٛہہ کِس سیشنَس منٛز تَتہِ ایٚگزامپٕلز کَرو یِم چیٖز بیان. گۄڈنیُک چوٗنٛکہِ وۄنۍ چھِ یہِ سیشنٕچ نوعیت گٔے چینٛج, وٕنکیٚس کَرو أسۍ گۄڈٕ بیان کہِ تۄہہِ کٕم فیزِز چھِ یِوان, تَمہِ پَتہٕ کَرو برونٛہہ کُن بیان. وٕنکیٚس یُس سارنٕے کوسچن آسہِ ذہنَس منٛز سُہ آسہِ یہِ کہِ فٕلایٹَن ہُنٛد کیٛاہ مَسلہٕ چھُ. فٕلایٹَن ہُنٛد مَسلہٕ چھُ یِتھ پٲٹھۍ کہِ پٔر ڈے چھِ کیٚنٛہہ فٕلایٹٕس وۄتھان, آرِجنَل فٕلایٹٕس آسَن نٔیمہِ پٮ۪ٹھٕ پٕنٛژٕہمِس تانۍ شیڈوٗل, مگر مدیٖنہ اِیَرپوٹَس پٮ۪ٹھ چھِ رَن ویز کیٛاہ تام کٲم چَلان, اَمہِ وجہ سۭتۍ چھِنہٕ تَتہِ تیٖژاہ کیٚپیسِٹی اِیَرپوٹَس وۄنۍ کِہیٖنۍ ییٖژاہ گٔژھ آسٕنۍ. اَمی وجہ سۭتۍ کَرٮ۪کھ یِم شَتوُہمِس تانۍ یا پٕنٛژٕہمِس تانۍ فٕلایٹ آسہٕ وۄنۍ کَرٮ۪کھ تِم ایٚکٕسٹینٛڈ اَکتٕرٛہمِس تانۍ. اَمی چھُو تُہۍ وٕچھان اَٹھووُہمہِ تہِ فٕلایٹ, کُنتٕرٛہمہِ تہِ فٕلایٹ, اَکتٕرٛہمہِ تہِ فٕلایٹ, منٛز چھِ اَکٕے فٕلایٹ, کانٛہہ کانٛہہ دۄہ چھُ اَمہِ دۄہ چھِنہٕ کانٛہہ فٕلایٹٕے. مٲنۍتو تُہۍ یۄس آز فٕلایٹ درٛایہِ, دۄیو فٕلایٹو منٛز چھِ اَکھ فٕلایٹ مدیٖنہ اِیَرپوٹَس پٮ۪ٹھ چھِنہٕ جایی لینٛڈِنٛگ ہِنٛز, دوٚیمہِ فٕلایٹ سۄ کٔرٕکھ ڈایوٲٹ, گۄڈَے ووٚنُکھ تَتہِ ہَسا گژھِ ڈایوٲٹ جِدہ, جِدہ وَسہِ سۄ, تَتہِ پٮ۪ٹھ یِن حٲج صٲب والنہٕ تَمہِ فٕلایٹہِ منٛز, تِمَن چھُ آمُت وَننہٕ تِمَن حٲج صٲبَن سُہ, تِم یِن بَسہِ کھالنہٕ یا ٹرٛینہِ کھالنہٕ, ٹرٛینہِ یا بَسہِ منٛز یِن تِم پَتہٕ جِدہ پٮ۪ٹھ مدیٖنہ نِنہٕ. بِکاز وجہ چھُ یِہوے کہِ مدیٖنہ اِیَرپوٹَس پٮ۪ٹھ چھِ تھوڑا لینٛڈِنٛگ وٕنکیٚس اِشوٗ چَلان تہِ, اَمہِ وجہ سۭتۍ چھِ رُکاوَٹ. اَمی گٔے فٕلایٹٕس ایٚکٕسٹینٛڈ اَکترٛہمِس تانۍ, نَتہٕ اوس اِرادٕ پٕلان اوس ٹوٹَل پٕنٛژٕہمِس تانۍ یِنۍ, مگر اورَے میوٗل نہٕ تَمہِ حِساب, اَمہِ وجہ سۭتۍ گٔے کیٚنٛہہ فٕلایٹٕس ایٚکٕسٹینٛڈ پَتھ, لیٹ گوٚو. تہٕ حٲج صٲب چھِ اَتھ منٛز واریاہ کیٚنٛہہ ناراض, نہ حظ اَسہِ حظ ٲس لیٖو ہیٚژمٕژ, اَسہِ حظ ٲس پٔرمِشَن ہیٚژمٕژ, مگر یہِ چھُنہٕ یِمو منٛز چھُنہٕ کانٛہہ چیٖز یُس حج کمِٹی ہِنٛدِس اَتھَس منٛز چھُ. یُس یہِ پٕنٛژٕہ شیڈوٗل اوس, سُہ تہِ اوس سعودی گورمٮ۪نٛٹنٕے کمنِکیٹ کوٚرمُت, تہٕ لاسٹ موٗمٮ۪نٛٹَن کوٚرُکھ یِہوٚے سعودی گورمٮ۪نٛٹنٕے کمنِکیٹ کہِ فٕلایٹ شیڈوٗل ہَسا چھُ یِتھ پٲٹھۍ. اَمے چھِ وٕنکیٚس تہِ أسۍ وَنان حج کمِٹی پٮ۪ٹھ کہِ یہِ حظ ہیٚکہِ وٕنہِ تہِ چینٛج گٔژھِتھ, مے بی سعودی گورمٮ۪نٛٹُک ڈایریکشَن واتہِ کانٛہہ منٛزباگ یِتھ پٲٹھۍ حظ گوٚژھ. فار ایٚگزامپٕل یۄس آز فٕلایٹ ٲس, یہِ ٲس ڈایریکٹ مدیٖنہ, اَسہِ ٲس نہٕ پَیی, حج کمِٹی تہِ ٲس نہٕ پَیی, کٲنٛسہِ ٲس نہٕ پَیی کہِ یِمو منٛز گژھِ اَکھ فٕلایٹ جِدہ, تہٕ راتھ آیہِ کمنِکیشَن یہِ حظ گژھِ جِدہ. یِم چیٖز چھِ گژھان, یِم چیٖز چھِ سَفرَس منٛز آسان, یِمَن چیٖزَن خٲطرٕ ریڈی روزُن. یہِ چھُنہٕ اَتھ منٛز چھِنہٕ مِس مینیجمٮ۪نٛٹ کانٛہہ, یہِ چھُنہٕ مِس مینیجمٮ۪نٛٹ وجہ سۭتۍ گژھان کینٛہہ, یہِ چھُ اورَے حظ یِتھَے پٲٹھۍ یہِ سِسٹَم اَنفارچُنیٹلی. بہرحال اَتھ منٛز گژھِ صبر کَرُن. دوٚیِم چیٖز یُس چھُ, یہِ حٲج صٲبَن چھِنہٕ ویٖزا لَگان واریاہَن حٲج صٲبَن کِہیٖنۍ. اَتھ چھُ عرض یِتھ پٲٹھۍ کہِ ویٖزا یُس آسان چھُ, یہِ چھُ سعودی اٮ۪مبیسی کَران, سعودی گورمٮ۪نٛٹُک گورمٮ۪نٛٹ کَران حظ, اَتھ منٛز چھُنہٕ اِنڈیَن گورمٮ۪نٛٹُک کٕہٕنۍ مُداخلت آسان. یُتھُے ترٛیِم اِنسٹالمٮ۪نٛٹ حٲج صٲبو بَرِ, ییٚلہِ فاینَلایز گوٚو وۄنۍ کٔمِس کٔمِس حٲج صٲبَس چھُ گژھُن فاینٔلی, تَمام ایٚپلِکیشَن کَرِ, پَتہٕ ترٛایہِ سعودی حکوٗمتَن ایٚپلِکیشَن پورٹَل یَلہٕ, اِنڈیَن گورمٮ۪نٛٹَن کٔرۍ تَمام اِنڈیاہَس منٛز ییٖتیٛاہ تہِ حٲج صٲبَن گژھُن چھُ ضوٚلَس کۭتیٛاہ تانۍ, سارنٕے ہٕنٛز ایٚپلِکیشَن کٔر ایٹ وَنٕس اِنڈیَن گورمٮ۪نٛٹَن حوالہٕ آن لاین پورٹَل حِسابہٕ سعودی گورمٮ۪نٛٹَس. پَتہٕ چھِ سعودی گورمٮ۪نٛٹَس اَنٛدر آسان ایٚمبیسی ہِنٛز آفِشَل کٕلٲرٕک چھِ آسان, آفِشَل چھِ آسان, اسِسٹنٛٹ چھِ آسان, تِم چھِ أکِس أکِس اسِسٹنٛٹَس دِوان کیٚنٛہہ کیٚنٛہہ ایٚپلِکیشَنٕز, تَتہِ تہِ چھِ ایٚپلِکیشَنٕز پرٛاسٮ۪سِنٛگ خٲطرٕ. وۄنۍ چھِ پَے ویٖزا چھُنہٕ آسان یِتھَے کٔنۍ معموٗلی چیٖز کیٚنٛہہ, ویٖزا چھُ آسان بوٚڑ بارٕ چیٖز. وۄنۍ چھُ آز باسان یہِ چھُ اَسہِ ٹِکٹ ہیوٗ چیٖز, یہِ چھُ ٹِکَٹ کَرٕنۍ چھِ سَہَل آسان, ویٖزا کَرُن چھُ آسان مُشکِل. أکِس تۄہہِ آسیو پَے کہِ أکِس مُلکَس چھُ أکِس اِنسانَس ویٖزا دِنہٕ برونٛہہ واریاہ چیٖز پیٚوان تٔمۍ سٕنٛز وٕچھِنۍ, بیک گرٛاوُنٛڈ چھُ پیٚوان چیٚک کَرُن, یہِ ما چھُ مُلکَس کیٚنٛہہ نۄقصان واتناونہٕ خٲطرٕ یِوان یا باقٕے چیٖز. ویٖزا چھُ آسان تھوڑا بہت تَتھ مُلکَس خٲطرٕ, سعودی عربیَس خٲطرٕ واریاہ کِرٛٹِکَل مَسلہٕ. وۄنۍ چوٗنٛکہِ حجَس پٮ۪ٹھ چھُ آسان سارنٕے یِم چھِ لیٖنِیَنسی ترٛاوان, مگر پَنُن پرٛاسٮ۪س چھُ آسان گژھُن, یعنی گۄڈٕ گژھِ پُلیٖسَس, پَتہٕ گژھِ آی جی پی یَس, پَتہٕ گژھِ یِتھَے کٔنۍ تَتہِ کِس گورمٮ۪نٛٹَس, تِمو چھُ سُہ مگر فاسٹ واریاہ کوٚرمُت, اَمی وجہ سۭتۍ چھُ ویٖزا پرٛاسٮ۪سِنٛگ منٛز لَگان ٹایم. یِمَن حٲج صٲبَن ویٖزا ووت, تِہِنٛزٕ فٕلایٹ آیہِ گۄڈنِکِس فیزَس منٛز کہِ پَنٛدہمِس تانۍ شُرہمِس تانۍ تھاونہٕ, یِمَن ویٖزا ووت نہٕ, تِہنٛزٕ فٕلایٹ آیہِ شیڈوٗل کَرنہٕ پَتھ. سَداہ اَرداہ کُنوُہ وُہ اَکوُہ زٕتووُہ ترٛووُہ ژوٚوُہ پٕنٛژٕ شَتوُہ سَتووُہ کُنتٕرٛہ تٕرٛہ, یِمو منٛز تہِ چھُ کُنہِ دۄہ چھےٚ فٕلایٹہٕ, کُنہِ دۄہ چھَنہٕ فٕلایٹ. کانٛہہ حٲج صٲب یِم شَتوُہ فٕلایٹ گٔے
اِشوٗ یا أمِس اَختٕرٕ فٕلایٹ گٔے اِشوٗ, سُہ وَنے کیٛازِ مے کیٛازِ اَختٕرٕ, مطلب مےٚ حظ پَزِ بہٕ حظ گژھٕ ہا برونٛٹھ کُن, مےٚ حظ آی وانٹ ٹُو گو اِن اَردٔہمہِ یا کُنوُہمہِ یا وُہمہِ ہِنٛز فٕلایٹ حظ, بہٕ نہٕ حظ گژھٕ ہا نہٕ اَکترٛہمہِ فٕلایٹہِ منٛز کیٚنٛہہ. مگر کٲنٛسہِ نہٕ کٲنٛسہِ چھُ گژھُن اَکترٛہمہِ فٕلایٹہِ منٛز, یہِ چھُ رینڈَم سِسٹَم, کانٛہہ گژھِ اَکترٛہمہِ, کانٛہہ گژھِ اَٹھووُہمہِ, کانٛہہ گژھِ شَتوُہمہِ. تَمہِ پَتہٕ تہِ یُس یہِ شَتوُہ یا کٲنٛسہِ اَٹھووُہ فٕلایٹ گٔے اَلاٹ, یہِ تہِ چھَنہٕ ٹینٹیٹِو, یہِ تہِ چھُنہٕ فاینَل کِہیٖنۍ. کَمہِ موٗجوٗب چھَنہٕ یہِ فاینَل, وٕنہِ چھُنہٕ ویٖزا لوٚگمُتُے. مٲنۍتو تُہۍ کٲنٛسہِ چھِ فٕلایٹ وُہ, وُہ چھُ یہِ وٕچھان أمِس یی نہٕ وُہَس تانۍ یی نہٕ أمِس ویٖزٕے. یِتھ پٲٹھۍ أسۍ راتھ وٕچھ باہ, سُہ پَگاہ چھِ فٕلایٹ باہ, پَگہٕے چھِ فٕلایٹہِ منٛز چھِ کیٚنٛہہ نَفر, تِمَن آو نہٕ ویٖزا کِہیٖنۍ, آز تانۍ آو نہٕ تِمَن ویٖزا کِہیٖنۍ, راتھ تانۍ آو نہٕ تِمَن ویٖزا کِہیٖنۍ. حج کمِٹی آفِشَلَن پیٚیہِ تِم مجبوٗرَن شِفٹ کَرٕنۍ پَتھ, کیٛازِ ییٚلہِ نہٕ تِمَن ویٖزا آوٕے تِم کِتھ پٲٹھۍ ہٮ۪کَن ٹرٛیوٕل کٔرِتھ. گوٚو تِمَن گژھِ ویٖزاہَس منٛز ڈِلے. ویٖزا ڈِلے گژھنُک مطلب گوٚو نہٕ کہِ تۄہہِ یی نہٕ ویٖزٕے, ویٖزا یی اِنشاء اللہ سارنٕے. أکِس أکِس حٲج صٲبَس یی ویٖزا, تُہُنٛد پاسپوٹ یِتھ پٲٹھۍ ہیٚکہِ وَنُن, پاسپوٹ آمٕتۍ چھِ تُہُنٛد واپَس, ویٖزا یی ہر کٲنٛسہِ, مگر ویٖزاہَس منٛز لَگہِ تھوڑا ڈِلے. یہِ چھُنہٕ اِنڈیَن گورمٮ۪نٛٹُک فالٹ, یہِ چھُنہٕ سعودی گورمٮ۪نٛٹٕکۍ فالٹ, یہِ چھُ اَمہِ وجہ سۭتۍ, یہِ چھُ یُتھُے آسان حظ. پَرُس تہِ وٕچھ اَسہِ کہِ واریاہَن حٲج صٲبَن آیہِ واریاہ لیٹ ویٖزا, چوٗنٛکہِ کیٚنٛہہ ؤری وٲتۍ وۄنۍ حٲج صٲب چھِ ہٮ۪کان پانَے آن لاین چیک کٔرِتھ, حٲج صٲب چھِ دۄہَے دۄہَے چیک کَران, تہِ حٲج صٲب چھُ پریشان گژھان, ہے یہِ کیٛاہ مےٚ کیٛازِ آو نہٕ ویٖزا. جب کہِ حقیٖقت ٲس ترٛےٚ ؤری یا ژور ؤری برونٛٹھ ٲس نہٕ حٲج صٲبَس لِنٛک آسان ڈاوُن لوڈ خٲطرٕ اٮ۪ویلیبٕل کیٚنٛہہ. تٔمِس اوس سُہ اوس واتان حج ہاوُس, تٔمِس ٲسۍ دِوان تِم اَتھَس کٮ۪تھ ویٖزا. حٲج صٲبَس اوس باسان ہے مےٚ ووت شاید, اَتھ چھُ گوٚمُت رٮ۪تھ وٲتمٕتۍ. سُہ تہِ اوس, سُہ تہِ چھُ اوسمُت واتان کالہٕ اَکھ دۄہ برونٛٹھ حج ہاوسَس. سُہ ویٖزا یُس حٲج صٲبَس باسان اوس مےٚ دِتُکھ وٕنی اَتھَس منٛز, أمِس ہَسا چھِ شاید ٲسمٕتۍ رٮ۪تھ زٕ رٮ۪تھ چھِ ٲسمٕتۍ حج ہاوُس والٮ۪ن نِشی. یہِ چھُ یُتھُے سِسٹَمٕے, اَتھ منٛز چھُنہٕ پریشان گژھُن, دۄہَے دۄہَے چیک کَرنٕچ چھَنہٕ ضوٚرَتھ. کَریو اَصٕل چیٖز چھُ, مگر اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق. ییٖتِس کالَس تُہُنٛد فٕلایٹ ڈیٹ واتہِ, یعنی شَتوُہ یا اَٹھووُہ, اِنشاء اللہ رحمٰن, تیٖتِس کالَس آسہِ تُہُنٛد ویٖزا آمُت اللہ تعالیٰ سٕنٛدِ یَژھنہٕ سۭتۍ آمُت. اَتھ چھُ اَکُے طٔریٖقہٕ سٔلیوٗشَن, سُہ گوٚو اللہ تعالیٰ منٛگہٕ منٛگ, بیٚیہِ چھُنہٕ کٕہٕنۍ حظ. بہٕ چھُس نہٕ کھوژناوان, بہٕ چھُس نہٕ کٲنٛسہِ کیٚنٛہہ وَنان یہِ پرٛابلِم, مگر کُنہِ ساتہٕ چھُ کانٛہہ اَکھ حٲج, پَرُس گٔے أسۍ سیکَنٛڈ فیزِ منٛز فٕلایٹ, پیرِس ییٚلہِ اَسہِ فٔسٹ فیزِ منٛز فٕلایٹ آسہٕ مدیٖنہ خٲطرٕ, اَسہِ منٛز ٲسۍ پانٛژھ شےٚ حٲج صٲب تہِ, تِمن آو نہٕ فٔسٹ فیزَس منٛز ویٖزٕے, تِم پیٚیہِ پَتہٕ مجبوٗرَن سیکَنٛڈ فیز منٛز بَمبے والٮ۪ن سۭتۍ سوزٕنۍ. تہِ اَتھ منٛز ٲس نہٕ حج کمِٹی ہِنٛز کانٛہہ غلطی, اَتھ منٛز اوس نہٕ سعودی گورمٮ۪نٛٹٕچ کانٛہہ غلطی, تِمن اوس قٕسمَتٕے تہِ, تِمن گوٚو تَمی حِساب. اَمی پَزِ اللہ تعالیٰ ہَس منٛگہٕ منٛگہٕ کَرٕنۍ, دُعا کَرُن, یا اللہ مےٚ کٔرۍزِ سَہل تہِ آسان. اَتھ منٛز چھِ واریاہ مرحل آسان, اَتھ منٛز چھِ اِنسانَس باسان اَتھ منٛز چھِ ایڈمِنِسٹریٹِو لیکوٗنا, اَتھ منٛز چھُ دِقت, اَتھ منٛز چھُ مُشکِل, تہِ مگر یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش أکِس اِنسانَس خٲطرٕ, بیٚیہِ نہٕ کِہیٖنۍ. خاص طور پے رِشتہٕ دار پریشان چھِ کَران, فون تہِ کُن, کیٛاہ حظ ہُمِس ہُتہِ حظ درٛاو, یہِ حظ درٛاو, ژٕ کَرو جی نیرُن. یورٕ چھُنہٕ اِنسان ہٮ۪کان جوابٕے دِتھ کانٛہہ, یورٕ چھُنہٕ ہٮ۪کان اِنسان ؤنِتھ شَتوُہ, نہ چھُ ہٮ۪کان سَتووُہ, نہ چھُ ہٮ۪کان کانٛہہ ڈیٹٕے ؤنِتھ اِنسان. تہِ یہِ چھُ آسان سورُے اللہ تعالیٰ سٕنٛدِ طرفہٕ, اَتھ پٮ۪ٹھ گژھِ نہٕ پریشان گژھُن, اَتھ پٮ۪ٹھ گژھِ نہٕ اِنسان فرٛسٹرٛیٹ گژھُن کیٚنٛہہ. اللہ تعالیٰ سٕنٛدِ تقدیٖرَس پٮ۪ٹھ گژھِ سارے تسلیٖم خم کَرُن, ییٚلہِ اللہ تعالیٰ ییٚژھِ تَمہِ وِزِ بُلاوِ یَتھ ٹایمَس پٮ۪ٹھ, سانہِ خٲطرٕ یہِ بہتر گژھِ. بیٚیہِ چھُنہٕ, تُہۍ گٔیِو نہٕ جلدی, اَمہِ سۭتۍ گوٚو نہٕ تۄہہِ نۄقصان کانٛہہ, تُہۍ وٲتِو تَتھ ٹایمَس پٮ۪ٹھ یُس ٹایم تُہٕنٛدِ خٲطرٕ بہتر آسہِ. تُہۍ اگر سُلہِ وٲتِو سُہ تہِ چھُ بہتر, منٛزَس وٲتِو سُہ تہِ چھُ بہتر, ژیر وٲتِو سُہ تہِ چھُ بہتر. ہے ژیر حظ واتو, پَتہٕ حظ چھُ رَش گژھان, اَدٕ چھُ رَش گژھان, پَتہٕ کیٛاہ گژھِ تَمہِ سۭتۍ. اہن حظ, ییٚلہِ حجہِ پانٛژھ دۄہ شےٚ شےٚ دۄہ چھِ, تَتھ حظ چھِ سارنٕے چھِ یِکوَٹَے رَش آسان. اے مین ایم چھُنہ حجِکۍ شےٚ دۄہ, تِمَن شٮ۪ن دۄہَن چھُنہٕ حظ فُل رَش. سَپوز تُہۍ درٛایِو لیٹ دو مِنَٹ کے لیے, پَتہٕ اٮ۪نڈَس گژھِ نہ رَش کَم بیٚیہِ. مٲنۍتو تُہۍ یِمَن نَفر اگر وٕنکٮ۪س درٛاو کانٛہہ راتھ نَو, یہِ ووت مدیٖنہ شریٖف, أمِس چھُ باسان رَش چھُ کَم. یُس وۄنۍ لاسٹَس نیرِ, ییٚلہِ تُہۍ لاسٹ کِس فٕلایٹَس منٛز نیرِو ییٚتہِ پٕنٛژٕہمِس, سُہ چھُ مدیٖنٕچ لاسٹ فٕلایٹ, پٕنٛژٕ, شَتوُہ, اَٹھووُہ یا اَکترٕہ, تَمہِ ساتہٕ تہِ چھُ آسان مدیٖنہ شریٖف خٲلی گوٚمُت. اِنفیکٹ یُس وٕنۍ یوٗتاہ وٕنکٮ۪س خٲلی چھُ, وٕنکٮ۪س چھُ عُمرہ وٲلۍ تَتٮ۪تھ. ییٚلہِ اَکترٕہ واتہِ, اَٹھووُہ واتہِ, سَتھ, اَتہِ چھُنہٕ کٕہٕنۍ آسان. ٹرٛسٹ می, ییٚلہِ سَتووُہ, اَٹھووُہ, کُنتٕرٛہ, تٕرٛہ واتہِ, مدیٖنہ شریٖفَس منٛز چھِ کٔژ تانۍ نَفرٕے آسان. خاص طور پے ییٚلہِ پَتہٕ اَکترٕہ والٮ۪ن ٲٹھ دۄہ گژھن, تَتہِ چھُ آسان مدیٖنہ شریٖف ٹوٹَل مسجِد نبوی خالی, کیٛازِ سٲری چھِ آسان حجَس خٲطرٕ وٲتمٕتۍ مکہ شریٖف. کوٗتاہ اَصٕل چھُ, مکہ شریٖفَس منٛز تہِ میلہِ تِمَن پَتہٕ لاسٹَس فِرٛی ٹایم, تَتہِ تہِ آسہِ مارکیٹ تہِ یَلہٕ گوٚمُت, سورُے کیٚنٛہہ یَلہٕ گوٚمُت, سورُے حٲج تہِ آسان درٛامٕتۍ. اللہ تعالیٰ چھِ ہر کُنہِ چیٖزَس خٲطرٕ رٕژر لیوٚکھمُت. مےٚ وٲتۍ اوترٕ پٮ۪ٹھ واریاہ حٲج صٲب وٕچھان, تِم چھِ واریاہ پریشان بِچار, نیچرٔلی کہِ ویٖزا کَتہِ چھُ, ویٖزا کَتہِ چھُ. اَتھ منٛز چھِ یِہوٚے رِکویسٹ کہِ پٕلیٖز اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو یقیٖن, اَکھ نَتہٕ اَکھ ڈیٹ واتہِ اِنشاء اللہ رحمٰن, تۄہہِ یی ناد ؤتھِو, تَتھ خٲطرٕ دۄہَس خٲطرٕ چھِ پرٛٮ۪پریشَن کَرٕنۍ. مے بی اللہ تعالیٰ چھُ یَژھان تُہۍ کُنہِ خاص وقتَس پٮ۪ٹھ بُلاوٕنۍ, یِتھ پٲٹھۍ اَکھ میزبان چھُ آسان, ییٚلہِ یہِ چھُ اَتُے چھُ اللہ تعالیٰ سٕنٛدۍ پٔژھۍ.
اللہ تعالیٰ سُنٛد پوٚژھ حظ مہمان چھُ آسان اللہ تعالیٰ سُنٛد وۄنۍ مہمان چھُ آسان شوق چھُ آسان بہٕ گژھٕ ہا جلدی مگر یُس میزبان چھُ آسان تٔمسٕے چھِ آسان پاے بہٕ کر بُلاوَن تہِ مہمان ما کَرِ میزبانن چھِ تھٲومٕژ تٔمِس چھُ ژۄن دۄہَن وازٕ چلان میزبانَس سَپوز تٔمۍ چھِ تھٲومٕژ تۄہہِ دعوت ژوٗرمہِ دۄہ تُہۍ دٔپِو نہ گژھٕ بہٕ گۄڈنِکہِ دۄہ وٲتِتھ چھُ شوق چھُ تۄہہِ گۄڈنِکہِ دۄہ واتنُک کیازِ تۄہہِ چھُ محبت تِمن سۭتۍ مگر تۄہہِ چھُو خیال تھاوُن کیاہ یہِ تٔمۍ سُنٛد آسہِ سوٗنٛچمُت تٔمۍ آسہِ کُنہِ وجہ سۭتۍ سوٗنٛچمُت مےٚ ژوٗرمہِ دۄہ تھاونُک یہِ چھُنہٕ کہِ تٔمِس چھُس بہٕ کھران یا کیٚنٛہہ مے بی تٔمۍ آسہِ خاص طور پر سوٗنٛچمُت ژوٗرمہِ دۄہ تَتھ آسہِ مقصد کیٚنٛہہ یہِ چھُ اِمپاٹنٹ چیٖز ویٖزٕچ مُتعلِق تہِ ویٖزَس مُتعلِق ڈونٛٹ ؤری اِنشاء اللہ رحمٰن تُہُنٛد ڈیٹ تہِ واتہِ اَکترٛہمِس تانۍ چھِ فٕلایٹٕس کُنہِ ساتہٕ چھِ کَم کُنہِ ساتہٕ چھِ زیادٕ اِنشاء اللہ گژھن سارے فٕلایٹٕس مدیٖنہ شریٖفٕے یِم پٕنٛژٕہمہِ پَتہٕ تہِ فٕلایٹٕس چھِ تِم تہِ گژھن مدیٖنہ شریٖفٕے وۄنۍ چھِ کیٚنٛہہ فٕلایٹٕس یِم وایا جِدہ چھِ گژھان یِمن زَن أزِچ دٔیِم فٕلایٹ یۄس چھِ سۄ وٲژ جِدہ شریٖف تَتھ اوس مدیٖنہ لینٛڈ گژھُن مگر مدیٖنہ آیہِ نہٕ پٔرمِشنٕے لینٛڈِنٛگ حظ سۄ گژھِ وۄنۍ لینٛڈ جِدہ تِمن حظ سبن گژھِ تھوڑا تکلیٖف تِمن چھُ گۄڈٕ جِدہ وَسُن جِدہ پٮ۪ٹھ یی تِمن بَس دی یا دِنکھ ٹرٛین بَس ٹرٛاوٕل چھُ پَتہٕ تِمن بیٚیہِ 6 گٲنٛٹہٕ 8 گٲنٛٹہٕ گژھُن واتُن چھُکھ مدیٖنہ شریٖف یہِ چھُ حٲج صٲبَس خٲطرٕ تھوڑا بہت آسان اَکہِ حِساب آزمٲیِش تہِ اَتھ منٛز چھُنہٕ کٲنٛسی ہٕنٛز غلطی اَتھ منٛز چھُنہٕ کٲنٛسی ہُنٛد ایڈمِنِسٹریٹر لُکُن یہِ چھُ اللہ تعالیٰ سُنٛد یَژھُن یہِ چھُ کَرُن سَفر اَتھ خٲطرٕ چھُ یِمن چیٖزَن خٲطرٕ آسان تَیار روزُن اللہ تعالیٰ کَرِ سَہل تہِ آسان ہر کُنہِ چیٖزَس منٛز فیسَلٹی چھِ ہر کُنہِ جایہِ یہِ چھُ ہر کانٛہہ چیٖز چھُ أکِس اِنسانَس پانَس اِنسان ہیٚکہِ مطلب کَمفٲٹیبٕل سُچویشَنَس تہِ ؤنِتھ تِمَن ہَسا مےٚ چھِ پرٛابلِم مےٚ چھِ ہُتھ پرٛابلِم مُشکِل سے مُشکِل سُچویشَن منٛز کَرِ الحمدُاللہ بہٕ چھُس ٹھیٖک رۄب العالمیٖن چھُ سورُے کیٚنٛہہ وٕچھان ہر کانٛہہ قدم یُس سون پَکان چھُ اللہ تعالیٰ چھُ وٕچھان سانٮ۪ن نیتَن چھُ اللہ تعالیٰ زانان کہِ أسۍ کَمہِ نیتہٕ چھِ کَران أسۍ تھوٚو نیت ٹھیٖک اللہ تعالیٰ ہَس کُن کَرو رُجوٗع اللہ تعالیٰ کَرِ اِنشاء اللہ رحمٰن رحم اِنشاء اللہ رحمٰن وۄنۍ یہِ سورُے وَننہٕ پَتہٕ مےٚ باسان اَمہِ سۭتۍ اَسہِ تھوڑا بہت آمٕژ سَمٕجھ کہِ یُس یہِ ویٖزا چھُ یہِ پرٛاسٮ۪س چھُ اِنشاء اللہ رحمٰن اِٹ وِل ٹیک اِٹٕس اون ٹایم تُہُنٛد فٕلایٹ ڈیٹ ییٚمہِ وِزِ واتہِ تَتھ ڈیٹَس پٮ۪ٹھ گژھِ تۄہہِ اِنشاء اللہ ویٖزا تیٖتِس کالَس آسہِ اِشوٗ گوٚمُت حٲج صٲب چھِ اَکثر پرٛژھان کَر حظ گژھِ اَسہِ ہیٚکوٕ حظ کیٚنٛہہ تُہۍ ڈیٹ ؤنِتھ اگر تُہۍ اِنفیکٹ سعودی ایمبیسی تہِ کٔرِو نا کانٹیکٹ کہِ اَسہِ ؤنۍ تو ڈیٹ تِم تہِ ہٮ۪کَن نہٕ تۄہہِ کٕہٕنۍ ڈیٹ دِتھ یہِ چھُ یُتھُے سِسٹَم یُتھُے اگر تُہۍ کٲنٛسہِ ٹرٛیوٕل وٲلِس سۭتۍ اگر تُہۍ زانان ٲسۍ وَن کانٛہہ عُمرہ وول یا حج وول یُس حج یا عُمرہ سٔروِس آسہِ چَلاوان پیکیج آسہِ دِوان تٔمِس ؤنِو تُہۍ سُہ تہِ ؤنۍ تُہۍ یی نہٕ حظ یہِ چھُ پوٚز یہِ ویٖزا حظ چھُ آسان یہِ نہ حظ چھِ أسۍ نہ حظ چھِنہٕ ہٮ۪کان ؤنتھٕے ویٖزا کَر لَگہِ تہِ کیٛاہ لَگہِ ٹھیٖک گوٚو یہِ وۄنۍ کَرو أسۍ کَتھ أتھۍ منٛز زُمنَن پیوٚو مےٚ یاد کیٚنٛہہ اٮ۪مپلایِز چھِ خاص طور پر سٹیٹ گورمٮ۪نٛٹ اٮ۪مپلایِز تِمو چھِ آسان لیٖو فارم بوٚرمُت سے نٔیمہِ پٮ۪ٹھٕ یا وُہمہِ پٮ۪ٹھٕ تِمن چھِ آسان اورٕ پٔرمِشن تہِ آمٕژ چھِ سینٛکشن اِز گرٛانٹِڈ فار 40 days یا 45 days أرنٕڈ لیٖو اِن فیور آف دِس وِد اِفیکٹ فرٛام دِس ٹُو دِس سَپوز تٔمۍ چھُ لیوٗکھمُت لیٖوِ منٛز گۄڈٕ چھَنہٕ مےٚ پَیی تٔمۍ کِتھ پٲٹھۍ دیُت تَتھ فُل تَتھ چھُ آسان ہر وِزِ لیکھُن برٛیکٹَس منٛز 10-2 اگر تۄہہِ لیٖوِ منٛز دِتُو 20 ڈیٹ سُہ کَتھ بیسِس پٮ۪ٹھ اوسوُ تۄہہِ دیُتمُت 20 ڈیٹ تۄہہِ ما ٲس پَیی تۄہہِ گژھیٛا وُہمہِ تۄہہِ گژھیٛا نٔیمہِ سُہ ڈیٹ چھُ آسان ہمیشہ 10-2 چاہے تُہۍ کانٛہہ تہِ ڈیٹ تہِ سُہ چھُ آسان 10-2 ہمیشہِ بہرحال وۄنۍ اگر تۄہہِ ڈیٹ دیُتمُت تہِ چھُ اگر تۄہہِ آمٕژ تہِ چھِ سَپوز تۄہہِ اوسوُ پَے چلو بہٕ ہا یِمَن نٔیمہِ پٮ۪ٹھٕے ہا لِمہٕ لیٖو بہٕ کَرٕ تۄہہِ آرام تہِ گَرِ ہُتہِ کٲم وٲم تہِ ما آسٮ۪م بہٕ کَرٕ وۄنۍ ییٚلہِ تۄہہِ ڈِلے گوٚو تۄہہِ اوسوُ ایٚکٕسپیکٹ بنیر پٕنٛژٕہمہِ مگر ییٚلہِ یہِ 31 تام ووت یا یِمَے گٔے 6 دۄہ علاوٕ مےٚ نِش چھَنہٕ تیٖژاہ لیٖوٕے اَتھ چھُنہٕ کِہیٖنۍ کَرُن اَتھ چھُ تۄہہِ کالہِ آفِس واپَس گژھُن ژھۄپہٕ کٔرِتھ بِہُن DDO-ہَس ایپلِکیشَن لیکھٕنۍ کہِ ماے فٕلایٹ ڈیٹٕس ہیو چینجِڈ دیر فور آی ایم رِزیوٗمِنٛگ بیک فار ڈیوٗٹی آی رِکویسٹ ماے لیٖو سینٛکشَن مے بی ماڈِفایڈ فرٛام دِس ڈیٹ آنوٲڈ ٹُو دِس ڈیٹ ناو یا مےٚ یہِ لیٹ واتہِ تَمہِ ڈیٹ پٮ۪ٹھ کٔرِو مےٚ کَنسِڈَر تہِ ترٛٲیِو سُہ لیٖو ایپلِکیشَن DDO کَرِ سُہ مارٕک ہایَر اَتھارٹی پٮ۪ٹھ وِد ریفرَنس ٹُو یُوَر آلرٔڈی سینٛکشَن آرڈَر یہِ ہَسا چھُ وۄنۍ یِتھ پٲٹھۍ وَنان تہٕ سُہ کَرِ فاروٲڈ کٔمنِکیشَن تۄہہِ چھُنہٕ پیارُن اورٕ کٔمنِکیشنَس جواب یِنَس کیٚنٛہہ تۄہہِ چھُ نیرُن تَتھ یی پَتہٕ پوسٹ فیکٹو تَتھ جواب ییٚلہِ تُہۍ اِنشاء اللہ رحمٰن واپَس یِیِو اِسی لیے چھُنہٕ اِنشاء اللہ پریشان گژھنٕچ ضوٚرَتھ کیٚنٛہہ ہر کُنہِ چیٖزَس چھُ اللہ تعالیٰ حل تھوٚمُت اللہ تعالیٰ کَرِ ہر کُنہِ پرٛابلِم حل بہرحال یہِ سورُے کٔرِتھ اِنشاء اللہ رحمٰن وۄنۍ کَرو أسۍ مُدے کی بات کہِ أسۍ سٹاٹ کَتھ پٮ۪ٹھ چھُ کَرُن اِنشاء اللہ رحمٰن تُہُنٛد ڈیٹ واتہِ 2 دۄہ برونٛٹھ چھُ نیران گرُپَن پٮ۪ٹھ تۄہہِ تہِ آسیو وٕچھمُت یَتھ وَنان چھِ أسۍ فٕلایٹ شیڈیوٗل یعنی حج کمیٹی آف اِنڈیا چھِ کَڑان سٹیٹ حج کمیٹی چھِ کَڑان شیڈیوٗل کہِ یِم 2 دۄہ پَتہٕ یُس فٕلایٹ چھِ سَپوز 13 فٕلایٹ چھِ تَتھ اوس آز شیڈیوٗل درٛامُت 13 حظ نیرِ یہِ فٕلایٹ یِمن حاج صٲبَن حظ چھُ یِوان وَننہٕ کہِ 13 واتن یِم سٲری صُبحس 7 بَجہِ حج ہاوُس
زود برود چھ نان تہ اسہ وچھمت اکثر یل تہ حج کمیٹی ویب سائٹ پہ سرچ چھ کران اتھ چھ نیران زو چیز اکھ نیران فلائٹ ڈیٹ بیس نیران رپورٹنگ ڈیٹ فلائٹ ڈیٹ یہ آسان چھ رپورٹنگ ڈیٹ چھ تمس زود برود آسان حج صاحب چھ ونان مے چھ زود برود واتن کہ مے چھ امہ دہ واتن مے کیا چھ کرن سہ رپورٹنگ ڈیٹ چھ نہ آسان کشیرن خاطر کیٚنٛہہ سہ چھ آسان ریسٹ آف دہ انڈیاس خاطر چونکہ کشیر مز چھ جموں کشمیر سٹیٹ حج کمیٹی واحد حج کمیٹی یس واریاہ برونٹھ چھ ڈاکومینٹ تہ دیوان یعنی تہند پاسپورٹ بریسلیٹ وغیرہ چھ آلریڈی تہ آمت دن باقین حج کمیٹین مز چھ نہ آسان کیٚنٛہہ باقین حج کمیٹین مز چھ یہ پاسپورٹ وغیرہ یوان دن فلائٹہ بس زو دہ برونٹھ فلائٹہ زو دہ برونٹھ چھ یوان یہ سورے دن مگر سٹیٹ جموں کشمیر حج کمیٹی مز چھ یوان یہ واریاہ برونٹھ دن امی چھ تمو آل اوور انڈیا تھومت سہ کالم اتھے کن ہر کنہ جائے فلائٹ زو دہ برونٹھ فلائٹ زو دہ برونٹھ رپورٹنگ ڈیٹ کشر حج صاحب جموں کشمیرک یمن چھ یہ اگنور کرن اس اتنس لکھت چھ رپورٹنگ ڈیٹ یہ چھ سب کرت اگنور کرن ات چھ تہ انشاء اللہ سنن کیٚنٛہہ تہ چھ واتن برابر یم دہ فلائٹ چھ ون یم فلائٹ کز بج چھ حج صاحب چھ نہ فلائٹ کز بج چھ مے چھ نہ پیی تہ چھ نہ تس سنن کیٚنٛہہ فلائٹ کز بج چھ تہ چھ واتن مۄخصر یہ تہ بج حج ہاؤس والیو نوٹس چھ کڑمٕژ تہ چھ واتن ٲٹھ بج تہ چھ واتن ٲٹھ بج تہ حج کمیٹی والیو چھ لیوکھمت تہ چھ بہہ بج واتن تہ چھ بہہ بج واتن پتہ گژھہ فلائٹ چاہے دۄیہِ بجہِ نیرا فلائٹ چاہے ٲٹھِ بجہِ نیرا شامس فلائٹ چاہے دہہِ بجہِ نیرا راتس تۄہہِ چھُنہٕ تتھ سۭتۍ انشاء اللہ پریشان کرُن پنُن پان کینٛہہ تۄہہِ چھُ مقصد اکُے ٹایم کنسٲرن سُہ گوٚو مےٚ کٔژِ بجہِ چھُ حج ہاوُس واتُن سۄ نوٹس کر چھِ نیران سۄ چھِ نیران زٕ دۄہ برونٹھ سۄ کتھ پٮ۪ٹھ چھِ نیران سۄ نوٹس سۄ چھِ نیران حج جموں کشمیر حج کمیٹی ویب سایٹہِ پٮ۪ٹھ بیٚیہِ چھِ أسۍ واٹس ایپ گرُپن منٛز تہِ سۄ شیر کران سۄ نوٹس تتھ منٛز چھُ آسان ٹایم تہِ لیکھِتھ تہِ بیٚیہِ لسٹ آف حج تہِ حج صٲبن ہُنٛد لسٹ تہِ چھُ آسان تہٕ ٹایم تہِ چھُ آسان أمِس چھُ أکِس حٲج صٲبَس تِمن چیٖزن ہُنٛد خیال تھاوُن تَتھ نوٹ چھُ روزُن وٕچھان سُہ چھُ قریٖب زٕ دۄہ برونٛٹھ نیران اگر فلایٹہِ منٛز کانٛہہ حٲج صٲب چھُ آسان تٔمِس چھُنہٕ ویٖزا آسان کِہینۍ ووتمُت سُہ چھُ یِوان پَتھ کُن نِنہٕ تٔمۍ سٕنٛدۍ جایہِ چھِ یِوان برٛونٛہمٮ۪ن فٕلایٹن ہٕنٛدۍ نفرن فون کرنہٕ ؤلِو حظ تۄہہِ حظ چھو پرٛپون گٔمٕژ فٕلایٹ یِتھ پٲٹھۍ بہٕ اٮ۪کزامپٕل دِژ یۄس یِم فٕلایٹہٕ آز نہٕ کیٚنٛہہ پگاہ نیرن بہہ تَمہِ منٛز ٲسۍ ژور پانٛژھ حٲج تِمن ٲسۍ نہٕ فٕلایٹہٕ یِم ویٖزا آمٕتۍ کِہینۍ تِم کٔرِکھ شِفٹ شَتوُہمِس پٮ۪ٹھ تہِ پَتہٕ وٕچھِکھ پَنٛدٲہمہِ منٛز ژۄدٲہمہِ تہٕ پَنٛدٲہمہِ منٛز ٲسۍ کیٚنٛہہ حٲج یِمن فٕلایٹ اوبویسلی ویٖز ٲسۍ آمٕتۍ تِمن کوٚرُکھ فون بٔلِو حظ حٲج صٲب اَسہِ حظ چھِ ژور سیٖٹ خٲلی تۄہہِ حظ چھِ وۄنۍ پگاہ فٕلایٹ سُہ حٲج صٲب چھُ وَنان ٹھیٖک حظ چھُ اگر کانٛہہ حٲج صٲب وَنہِ نہ حظ بہٕ نہ حظ ہٮ۪کہٕ نہٕ پگاہ یِتھ بہٕ حظ یِم کٲلکیتھٕے تٔمِس چھِ وَنان ٹھیٖک حظ چھُ کیٚنٛہہ چھُنہٕ پَرواے تیٚلہِ چھِ تِم بدلس فون کران نَتہٕ چھِ تِم وَنان وَلہٕ حظ حٲج صٲب پگاہ حظ چھِ فٕلایٹ زٕ دۄہ پَتہٕ ییٚمِس آسان چھِ فٕلایٹ اَمی ہیٚکِس حٲج صٲبَس روڈُن ریڈی أمِس ہیٚکہِ فون نِتھ اکھ زٕ دۄہ برونٛٹھ تہِ زیادٕ کھۄتہٕ زیادٕ زٕ دۄہ چھِ یِوان برونٛٹھ کرنہٕ بیٚیہِ چھِ یِوان تِمن زٕ دۄہ برونٛٹھ اطلاع کرنہٕ اگر تیُتھ کانٛہہ کیس گژھِ تہِ تتھ مُتعلِق تہِ چھُ ریڈی روزُن امیُک وجہ تہِ سمجھو مےٚ تۄہہِ تِکیازِ تِم چھِنہٕ یژھان حج کمیٹی وٲلۍ کانٛہہ سیٖٹ خٲلی تھاوٕنۍ ییٚمہِ وجہ سۭتۍ یہِ گوٚو مگر وٕنکیٚس چھِ انشاء اللہ تِمو کوٗشِش کٔرمٕژ کہِ گۄڈے تَمی حِساب کوٚرمُت چوٗنٛکہِ گۄڈنِکٮ۪ن دۄہن منٛز ووت ویٖزا تہِ واریاہ لیٹ پاے لٔج نہٕ اَسہِ کِہینۍ تہٕ تَمے موٗجوٗب گوٚو فٕلایٹ شیڈوٗل یِتھٕے کٔنۍ تہٕ وۄنۍ چھُ چوٗنٛکہِ پاے کٔمِس چھُ ویٖزا واتنے تہٕ کٔمِس چھُ ویٖزا ووتمُت اَمی حِساب چھِ وٕنکیٚس فٕلایٹ آمژٕ تِمے تھاونہٕ پَنٛدٲہمِس تانۍ یِمن ویٖزا آلریڈی ووتمُت چھُ پَنٛدٲہمہِ پَتہٕ چھِ واریاہن ویٖزا واتنے وٕنہِ اِنشاء اللہ رحمان سُہ تہِ گژھِ تَمی حِساب اَمی ہٮ۪کن یِم فٕلایٹ شیڈوٗل چینج تہِ گٔژھِتھ یُس وۄنۍ تۄہہِ فٕلایٹ شیڈوٗل دِتھ چھُ حج کمیٹی ویب سایٹہِ پٮ۪ٹھ یا نوٹِسَس پٮ۪ٹھ تَمہِ فٕلایٹ شیڈوٗل حِساب چھُو تۄہہِ واتُن جموں کشمیٖر حج ہاوُس سرینگر اگر تُہۍ آوُٹ سایڈ کٔشیٖرِ پٮ۪ٹھ چھِ دوٗرِ پٮ۪ٹھ چھِ تیٚلہِ ہیٚکِو تُہۍ کالہٕ تہِ وٲتِتھ گرِ چھو تۄہہِ پیکِنٛگ تھاوٕنۍ پیکِنٛگ کِتھ پٲٹھۍ چھِ تھاوٕنۍ تۄہہِ چھُو پٔر ہیڈ ترٛےٚ بیگ الاوُڈ زٕ بٔڑۍ بیگ یِمن ہُنٛد وزن زٕتووُہ کِلوٗ کم گوٚژھ آسُن یعنی أکِس بیگس زٕتووُہ بیٚکِس بیگس زٕتووُہ اَمہِ کم گوٚژھ وزن آسُن بیٚیہِ ترٛیِم بیگ چھُ تتھ چھِ وَنان ہینٛڈ بیگ ہینٛڈ بیگ چھُ تۄہہِ تُلُن ہینٛڈ بیگس منٛز گوٚژھ آسُن وزن 7 کِلوٗ کم اَمہِ مٔزیٖد ہیٚکِو تُہۍ سکوٗل بیگ ہیٚو تہِ لۄکُٹ مۄکُٹ تُلِتھ یا لیڈیٖز ہٮ۪کن پٔرٕس تہِ تُلِتھ سُہ چھُ ہینٛڈ بیگَس علاوٕ تہِ مگر سُہ چھُنہٕ فٲیدٕ آسان کِہیٖنۍ تُلنُک اگر تۄہہِ ہینٛڈ بیگ چھُ سُہ گوٚو بٔلۍ پَنُن پان گوٚبراوُن یُس یہِ لگیج چھِ یِم زٕ لگیج یَتھ وَنان چھِ أسۍ مین لگیج یِمن بَڑٮ۪ن بیگَن وَنو أسۍ مین لگیج تہِ یُس اَتھَس کٮ۪تھ بیگ چھُ اَتھ وَنو ہینٛڈ لگیج تۄہہِ آسہِ آلرٔڈی بوٗزمُت مگر بہٕ کَرٕ بیٚیہِ تہِ رِپیٖٹ مے بی کٲنٛسہِ حٲج صٲبَس آسہِ نہٕ پَتہ یِمن ہُنٛد سایز چھُ آلریڈی دِتھ یہِ ہیٚکِو تُہۍ پٕلاسٹِکو تہِ أنِتھ ہیٚکِو تُہۍ ویٖلہٕ دار تہِ أنِتھ ہیٚکِو تُہۍ ویٖلہٕ وغٲر تہِ أنِتھ ہیٚکِو تُہۍ کَپرو تہِ أنِتھ مگر گوٚژھ آسُن اَصٕل مضبوٗط یِمن بیگن پٮ۪ٹھ چھُ پراپرلی لیکھُن کَور نمبر کِتھ پٲٹھۍ لیکھِو تُہۍ یا تہِ أنِو اکھ کاکد تَمِچ سِلِپ تٔتھۍ پٮ۪ٹھ لیکھِو چِپکٲیِو سُہ اَتھ پٮ۪ٹھ یا أنِو سُہ موٹ ڈاکٹر ٹیپ چھُ آسان یُس دُکان پٮ۪ٹھ بینڈیج وینڈیجن چھِ لگان
موٹ ڈاکٹر ٹیپ چپکٲیِو زٕ ترٛےٚ ریلہٕ چپکٲیِو تَمِکۍ تَتھ بَنٲیِو سُہ بوٚڑ پَٹہٕ ہیوٗ تٔتھۍ پٮ۪ٹھ لیکھِو مارکر سۭتۍ کیٛاہ لیکھِو کَوَر نمبر لیکھِو پَنُن مُلک لیکھِو تُہۍ کَتھ مُلکَس چھِو بِلانٛگ کَران یعنی اِنڈیا بیٚیہِ لیکھِو تُہۍ کیٛاہ کَتہِ پٮ۪ٹھ آیو سے ایمبارکیشن چھُو تۄہہِ سرینگر بیٚیہِ لیکھِو پَنُن ناو تہٕ بیٚیہِ موبایل نمبر اِنڈیُک کانٛہہ یَتھ پٮ۪ٹھ واٹٕس ایپ آسہِ چَلان زیادٕ ڈِٹیل چھَنہٕ لیکھنٕچ ضروٗرت کیٚنٛہہ کَوَر نمبرٕے یوت تہِ اگر لیکھِو سُہ تہِ چھُ کٲفی زیادٕ چھُنہٕ اَتھ پٮ۪ٹھ پریشان گژھُن مےٚ کیٛاہ پَزِ اَتھ لیکھُن تہٕ کیٛاہ پَزِ نہٕ لیکھُن یہِ چھُ لگیج بیگَن تہِ کَرُن یی چھُ تۄہہِ ہینٛڈ بیگَس تہِ کَرُن یہِ حج کمِٹی والیو دِتے تۄہہِ تِم لۄکٕٹۍ لۄکٕٹۍ کاڈ کیری بیگ کاڈ تہٕ ہُہ کاڈ کٲنٛسہِ صٲب چھُنہ یہِ کَتٮ۪تھ چھُ چِپکاوُن یہِ چھُنہٕ کُنی جایہِ چِپکاوُن یہِ چھُ تۄہہِ بَس کُنہِ بیگ کِس چَندَس منٛز تھاوُن اَکھ کاڈ ہینٛڈ بیگ کِس یا بیٚیہِ کُنہِ یا تَتھ بیگَس منٛز چھُ یہِ تھاوُن یَتھ نہٕ أسۍ لیکھنٕچ گُنجٲیشی چھِ تاکہِ خۄدا رٔچھِن اگر یہِ بیگ روو پَگاہ ہیٚکہِ کانٛہہ یہِ بیگ کھُلٲوِتھ تَتھ منٛز نیرِ أمِس یہِ کاڈ تَتھ نَنہِ أمِس کَوَر نمبر بیگ اوٚن اَصٕل پٲٹھۍ بیگَن منٛز کیٛاہ سامان بَرو تہٕ کَتھ بیگَس منٛز کیٛاہ سامان بَرو یہِ چھُ اِمپاٹَنٛٹ سامان بٔرِو تُہۍ پَنٕنہِ حِساب سُہ آسہِ تۄہہِ پَتہ سُہ زیٹھِ تیٚلہِ واریاہ اگر بہٕ وۄنۍ وَنہٕ کُس سامان پَزِ تۄہہِ نیُن یعنی تۄہہِ چھو پَے کھٮ۪ن چٮ۪ن چھُو تۄہہِ نیُن ٹوٹَل ژۄوُہَن دۄہَن سُمب رایِس کُکَر ہیٚکِو تُہۍ نِتھ مگر رایِس کُکَر نِیِو لۄکُٹ بوٚڑ مہٕ نِیِو تِکیٛازِ بوٚڑ رایِس کُکَر چھُنہٕ واتٲنی بیگَس پَتہٕ چھُ تَتھ پٮ۪ٹھ برٛیکھ لَگان باقٕیَن بیگَن ہُنٛد سُہ چھُ پھٕٹان سُہ چھُ واتان پھٕچمٕژِ حالتہِ منٛز اور اَمی نِیِو رایِس کُکَر لۄکُٹ سُہ تہِ نِیِو تِتھ پٲٹھۍ کہِ تَتھ تھٲیِو أنٛدۍ أنٛدۍ اَصٕل کُشَنِنٛگ کیٚنٛہہ حٲج صٲب چھِ رایِس کُکَر بَچاونہٕ موٗجوٗب بَناوناوان تَتھ لٔکرِ ہُنٛد ڈَبہٕ فرٛٮ۪س لٔکرِ ہُنٛد یِتھ پٲٹھۍ پیٖٹ چھِ آسان ژوٗنٛٹھۍ پیٖٹ یِتھَے کٔنۍ بَناوان مضبوٗط پَہمَتھ ڈَبہٕ سُے ڈَبہٕ تھاوان بیگَس منٛز تاکہِ اگر تَتھ بار تہِ پیوٚو سُہ پھٕٹہِ نہٕ کیٚنٛہہ کیٛازِ اَتھ چھُ رایِس کُکرَس یِوان چار یہِ چھُ آسان آلرٔڈی بوٚڑ تَمی موٗجوٗب اَتھ چار یِوان اَتھ چھُ اَصٕل پٲٹھۍ پیڈِنٛگ کٔرِتھ تھاوُن تاکہِ یہِ پھَٹہِ نہٕ کیٚنٛہہ بیٚیہِ گوٚژھ نہٕ زیادٕ بوٚڑ رایِس کُکَر نیُن کیٚنٛہہ بانَن منٛز ہیٚکِو تُہۍ پَلیٹ وَلیٹ چَمچہِ وَمچہِ یِم تۄہہِ چھُو گِلاس وال ضوٚرَتھ آسان تہِ پرٛیشَر کُکَر تہِ ہیٚکِو تُہۍ نِتھ مگر پرٛیشَر کُکرَس منٛز ٲدۍ تہِ کوٚر وایِس نوٹَس پٮ۪ٹھ عرض پرٛیشَر کُکرَس منٛز چھُ یِتھ پٲٹھۍ رِکویسٹ کہِ پرٛیشَر کُکرَس یُس ٹھانٛڈ چھُ سُہ چھُ تھاوُن یَلَے اَتھ چھُ وجہ یہِ کہِ جہازَس منٛز چھُ پرٛیشَر کُکرَس اگر ٹھانٛڈ تہِ ریٹ تھوٚو لٲگِتھ اَتھ چھُ أنٛدرۍ کِنۍ بَنان پرٛیشَر گیس تِکیٛازِ ہَوہَس منٛز ییٚلہِ گژھان چھِ جہاز اَتھ چھُ آسان پرٛیشَر نیٚبٕرۍ کِنۍ کَم أنٛدرۍ کِنۍ چھُ آسان پرٛیشَر کُکرَس بٔنِم پرٛیشَر یعنی زیادٕ چار سُہ چھُ ہٮ۪کان پھٕٹِتھ تَتھ چھُ ہٮ۪کان بٕلاسٹ گٔژھِتھ خۄدا رٔچھِن تَمہِ سۭتۍ ہیٚکہِ جہاز تہِ کرٛیش گٔژھِتھ اللہ تعالیٰ کٔرِنۍ رحم پرٛیشَر کُکرُک ٹھانٛڈ تھاوو کھُلٲوِتھ پرٛیشَر کُکر کِس أنٛدرٕ بانَس منٛز ہیٚکِو تُہۍ چیٖز ویٖز تھٲیِتھ تَتھ تھٲیوُس لِفاف پٮ۪ٹھ مگر ٹھانٛڈ تھٲیوُس مہربٲنی کٔرِتھ کھُلٲوِتھ اِنڈَکشَن کُک ہیٚکِو تُہۍ نِتھ مگر اَتھ خٲطرٕ کَرٕ بہٕ رِکویسٹ کہِ اِنڈَکشَن یا ہیٖٹَر اگر تُہۍ کانٛہہ سۭتۍ نِیِو سُہ چَلاونہٕ برونٛہہ کٔرۍزیو پنٛنِس ہوٹَل اونَرَس پٔرمِشَن ہیٚزیو خاص طور پے مدیٖنہ شریٖفَس منٛز چھُنہٕ بِلکُلٕے اَلاوُڈ کیٚنٛہہ چیٖز رَنُن صرف ہیٚکِو تُہۍ اٮ۪لیکٹِرٛک کیٹَل سۭتۍ تُلِتھ چاے واے ہیٚکِو تُہۍ مدیٖنہ شریٖفَس منٛز بَنٲوِتھ دۄد وغیرہ یِتھ پٲٹھۍ مگر بَتہٕ سیُن ہیٚکِو نہٕ رٔنِتھ کیٚنٛہہ ٲدی آیہِ مےٚ خبر کہِ حٲج صٲب ٲسمٕژ چھِ اَکھ فیملی تہِ اَسہِ چھِ ٲسمٕژ چِکہٕ چِکہٕ گژھان سٲرسٕے ہوٹلَس فایِو سٹار ہوٹَل چھِ چِکہٕ چِکہٕ چھِ ٲسمٕژ گژھان ییٚمہِ پرٛیشَر کُکرچہِ سیٖٹِیَن ہٕنٛز تہِ کوٚت یہِ کَتہِ حظ یہِ کَتہِ حظ سٲری ہوٹَل اونَر دٲرمٕتۍ وٲتۍمٕتۍ تَتھ فٕلورَس منٛز تِمَن کَران ٹھُک ٹھُک حاجی صاحب دروازا کھولو حاجی صاحب دروازا کھولو حٲج صٲب چھِنہٕ دروازے کھُلاوان وُہَن مِنٹَن ییٖتِس کالَس دَہ بَہہ چِکہٕ درٛایہِ ییٖتِس کالَس کٲشِر پٲٹھۍ دال أنٛدرۍ کِنۍ گٔج ییٚلہِ دال وال گٔج اَدٕ کھُلو حٲج صٲبَن دروازٕ حٲج صاحب یہِ کیٛاہ اِدھر آپنے کیٛاہ گیا کٔشیٖر کانٛہہ ہے کانٛہہ مےٚ نے کانٛہہ لگایا چلو حظ کَرٕکھ تَلٲشی اَتھ چھُنہٕ ہِٹ یِوان بوزنَے کُنہِ جایہِ ہیٚرِ بۄن ژھونٛڈُکھ اَتی چھُنہٕ یِوان کُنہِ جایہِ یہِ پرٛیشَر کُکَرَے تھوٚو تہِ تھوٚو کَتہِ پَتہٕ چھِ مُشک اَدٕ فر چھِ یِوان تَتھ دانہِ وَل وانہِ وَل ٲس تٔمِس سۭتۍ تہِ أمِس ووٚنُک ہے حٲج صاحب یہِ کیٛاہ ہے نہ حظ مےٚ نہ حظ کِہیٖنۍ حظ کُس پَتہٕ چھِ وَنان بیٚکِس حٲج صٲبَس ہے أسۍ توٚگ نہ مےٚ سُہ ژوٚنمُت تٔمۍ باتھروٗمَس منٛز تٔمۍ تھوٚمُت باتھروٗمَس پٮ۪ٹھ کَنۍ سُہ پرٛیشَر کُک تہِ یہِ چھُ کوٚرمُت تٔمۍ مدیٖنہ شریٖفَس منٛز اَپُز وعدٕ خلٲفی ییٚتنَس بیٚیہِ چھِ أسۍ درٛامٕتۍ حج کَرنہِ اللہ تعالیٰ کٔرِنۍ رحم یی ووٚن مےٚ اِنسان چھُ سونٛچان دَہ رِیال بَچاو بہٕ رۄپیَس 300 بَچاو بہٕ کھٮ۪مہٕ نہٕ نیٚبرٕ کَنۍ کیٚنٛہہ تہِ بہٕ بَناو تہِ مےٚ توٚگ یہِ توٚگ نہٕ کیٚنٛہہ یہِ ہوٗر مےٚ یہِ زیوٗن نہٕ مےٚ کیٚنٛہہ یہِ ہوٗر مےٚ اللہ تعالیٰ اگر نہٕ رحم کَرِ اللہ تعالیٰ اگر نہٕ معاف کَرِ یِمَن چیٖزَن پٮ۪ٹھ چھِ بٔڑۍ اللہ تعالیٰ پَکڑ کَران مدیٖنہ شریٖفَس منٛز یِتھِس شہرَس منٛز نبی صلی اللہ علیہ وسلم پٔزۍ شہرَس منٛز اَپُز کَرُن سُہ تہِ صرف رۄپیَس 200-300 بَچاونہٕ خٲطرٕ یہِ گوٚو ظُلُم اَمی موٗجوٗب اگر تۄہہِ اِنڈَکشَن لاگُن تہِ چھُ چاہے تۄہہِ مَکَس منٛز لاگُن چھُ یا کُنہِ تہِ جایہِ لاگُن سَپوز اگر تۄہہِ چھُ شوق نہ مےٚ چھُ مدیٖنَس منٛز لاگنُے لاگنُے کیٚنٛہہ چھُنہٕ لٲگِو مگر گۄڈٕ پِرٛژھِو ہوٹَل وٲلِس یُس ہوٹَل مٲلِک چھُ سُہ چھُ بۄنہٕ کَنۍ آسان بِہِتھ تٔمِس پِرٛژھِو مےٚ چھِ حظ یہِ لاگنُک اِجازت سُہ دِیہِ نہٕ تۄہہِ اِجازت زٕہٕنۍ اگر دِی تہِ تیٚلہِ لٲگِو مَکَس منٛز چھِ دِوان اِجازت کانٛہہ کانٛہہ ہوٹَل وول چھُ مَکَس منٛز سُہ چھُنہٕ دِوان اِجازت بہرحال اگر تُہۍ سۭتۍ تُلِو نۄقصان چھُنہٕ کانٛہہ
الیکٹرک کیٹل تُلِو ضروٗری سۭتۍ کیٛازِ اَتھ منٛز چھِ چاے آسان بَناوٕنۍ صُبحٲے پَگہٕے کُس نیرِ وۄنۍ نٮ۪بر پَتہٕ ہوٹل ژھانٛڈِ صُبحٲے پَگہٕے صُبحٲے پَگہٕے چھِ اِنسان وَنان أتی بِسترَس پٮ۪ٹھ نٮ۪ماز پٔرِتھ وَلہٕ چایہِ داما گوٚژھ آسُن پٮ۪ٹھٕ کٲشِر چاے سۄ بَنی نہٕ اورٕ یور اَمی بہتر گٔے الیکٹرک کیٹل تُلٕنۍ سۄ ملٹی کیٹل چھِ آسان اکھ تَتھ چھِ آسان تَتھ چھِ ہٮ۪کان تھٲوِتھ ٹیمپریچر کَمٕے تَتھ چھُ اوٗرۍ رَس نیران گرٛیکہِ تہِ چھُ لگان سُہ رَس وٕچھناونَس تہِ چھُ لگان دۄد کارنَس تہِ چھُ لگان چایہِ مطلب واریاہَس کالَس سیُن رَننَس تہِ چھُ لگان سُہ سُہ چھُ بَڑٕ سَستہٕ یِوان رۄپیَس ساسَس یی سۄ کَہَن شَتَن یی سۄ کیٹَل کھوٚل چھُ آسان تَتھ گول پٮ۪ٹھٕ تَتھ چھُنہٕ کَٹ گژھان کیٚنٛہہ سُہ چھُ ٹیمپریچر کَنٹرول تہِ یِوان تَتھ تھاونہٕ تَتھ چھِ وَنان مَلٹی کیٹَل بہتر گژھِ سۄے مَلٹی کیٹَل اَنٕنۍ ایٚکٕسٹینشن ہٲن اکھ تُلٕنۍ سۭتۍ تَتھ تار آسہِ زیٖٹھ بیٚیہِ تُلُن سُہ مَلٹی ایڈیپٹر سُہ اِنٹرنیشنل ایڈیپٹر یَتھ سُکیر پِن آسن مےٚ چھُ وۄنۍ تۄہہِ آسان یِم چیٖز سٲری أنۍ مٕتۍ تہٕ بیٚیہِ تہِ یِم لِسٹن منٛز چیٖز چھِ آسان تِم تُلۍ سٲری احرام زٕ تھٲیِو یِم سٲری چیٖز تھٲے مین لگیجس منٛز ہینٛڈ بیگس منٛز نہٕ کیٚنٛہہ احرام تہِ چھُنہٕ تھاوُن ہینٛڈ بیگس منٛز کیٚنٛہہ تِکیازِ تۄہہِ چھُ گژھُن مکہ اِوٕن یَتھ اگر تۄہہِ جِدہ کِنۍ چھِ فٕلایٹ تۄہہِ چھُنہٕ توتہِ احرام لاگُن کیٚنٛہہ کیازِ عُمرہ کرنہِ نیت چھُنہٕ تۄہہِ گژھان کٲنٛسہِ کٔمۍ تانۍ اوس گرُپس منٛز لیوٗکھمُت ہے یۄس آز دٔیِم فٕلایٹ گٔے تِمن ہسا کھوٚت عُمرہ تِمن ہسا کھوٚت دم یہِ چھِ غلط فہمی کران اکثر اتھ پٮ۪ٹھ چھُ اصل پٲٹھۍ اسہِ کلیرلی ہر کٲنٛسہِ پتہ بیٚیہِ چھُ اسہِ تہِ مکس منٛز تہِ پرٛژھمُت حنفی عٲلمن تہِ باقین عٲلمن تہِ ییٚتہِ ما آسہِ کٲنٛسہِ غلط فہمی کہِ عُمرہ چھُ تیٚلہِ کھسان کٲنٛسہِ میٖک چوٗنٛکہِ یُس بہٕ سَمجاو تۄہہِ یِتھ پٲٹھۍ یِم حٲج صٲب وٕنکیٚس درٛایہِ دٔیمہِ فٕلایٹہِ منٛز تِم کھسن جِدہ جِدہ گژھنہٕ خٲطرٕ چھُ یِمن میٖقات ضروٗری کراس کرُن وۄنۍ ییٚلہِ تِمو میٖقات کراس کوٚر یِمن چھُنہٕ احرامٕے لٲگِتھ یِمن پٮ۪ٹھ کھوٚتھا دم کیٚنٛہہ چھِ وَنان یِمن پٮ۪ٹھ کھوٚت دم کیٚنٛہہ عٲلِم نہٕ کیٚنٛہہ کیٚنٛہہ لُکھ عٲلِم چھِنہٕ وَنان یہِ چھُنہٕ گژھان میٖقات کراس کرُن امہِ نیتہٕ کہِ مےٚ چھُ حج یا عُمرہ کرُن احرام ورٲے چھُنہٕ الاوُڈ کِہیٖنۍ یعنی اگر تۄہہِ اِرادٕ چھُ مےٚ چھُ عُمرہ کرُن بہٕ چھُس اَژان مکہ عُمرہ کرنہٕ خٲطرٕ یا بہٕ چھُس اَژان مکہ حج کرنہٕ خٲطرٕ تہِ پتہٕ کوٚروٕ تۄہہِ میٖقات کراس احرام ورٲے تۄہہِ پٮ۪ٹھ کھوٚت دم تِکیازِ تۄہہِ ہیٚکِو نہٕ میٖقات کراس کٔرِتھ احرام ورٲے اگر تۄہہِ نیت چھےٚ عُمرہ یا حج کرنٕچ وۄنۍ ؤنۍ حٲصب مے چھےٚ نیت عُمرہ تہِ حج کرنٕچ سۄ چھےٚ تۄہہِ نیت مگر تۄہہِ چھو پتہٕ سۄ نیت وٕنکیٚس چھو نہٕ تۄہہِ سۄ نیت وٕنکیٚس چھو تۄہہِ مدیٖنہ شریٖف گژھُن وٕنکیٚس چھُو تُہۍ مُسٲفِر یہِ چھِ تِتھٕے کٔنۍ کَتھا کانٛہہ ٹرک ڈرایور چھُ أمِس چھُ گژھُن أمِس چھُ گژھُن حظ مدیٖنہ تٔمِس دوٚپُکھ وَتہِ نہ سا روٗٹ چھی بنٛد وۄنۍ سَڑک چھے خراب ژٕ گژھ وۄنۍ ہُمہِ میٖقات سڑکہِ أمِس چھا وۄنۍ احرام گنٛڈُن گۄڈٕ چھُ أمِس عُمرہ کرُن پتہٕ چھُ أمِس سڑک روٗٹ چینج کرُن یہِ چھُنہٕ کیٚنٛہہ یہِ چھُ آسان تِمن خٲطرٕ یِمن عُمرہ یا حج نیت چھِ آسان تِمن خٲطرٕ چھُ آسان کہِ میٖقات ہیٚکِو نہٕ تُہۍ احرام ورٲے کراس کٔرِتھ کیٚنٛہہ ہُمن چھُنہٕ پرابلِم کیٚنٛہہ تِم ہیٚکن کٔرِتھ میٖقات کراس کیازِ تِمن چھِنہٕ اِرادٕ امہِ وِزِ عُمرہ کرنُک بہرحال یہِ پیٚو ضِمنن یاد کہِ احرام تھٲیِو تُہۍ پنٕنِس مین لگیج بیگس منٛز کھٮ۪ن چٮ۪ن تہِ تٔتھۍ منٛز پریشر کُکر بانہٕ رایس کُکر اِنڈکشن یِم چیٖز سٲری مین لگیجس منٛز پردٕ اکھ تُلِو بوٚڑ تہِ رز تُلِو کیازِ کہِ أکِس کَمرَس منٛز چھِ مَلٹِپٕل حٲج آسان اَسہِ وٕچھ راتھ تہِ واریاہ حٲج چھِ وَنان اَسہِ حظ مِل بَڑٕ فٔسٹ کٕلاس کَمرٕ ترٛیٚیہِ نَفر چھِ أسۍ کَمرَس منٛز بیٛاکھ چھُ وَنان مےٚ حظ مِل نہٕ کَمرٕے اَسہِ حظ چھُ کَمرٕ ٹھیٖک مگر اَتھ حظ چھِ دَہ نَفر اَتھ حظ چھِ ٲٹھ نَفر یہِ چھُ قٕسمَت پَنُن پَنُن کُنہِ چھُ سَتھ مِلان کُنہِ چھُ ٲٹھ مِلان یہِ کَرو اِنشاء اللہ برونٛٹھ کُن ڈِسکَس کہِ کیٛاہ چھُ آسان تہِ بہتر گٔے پنٛنِس بٮ۪ڈَس أنٛدۍ أنٛدۍ لاگٕنۍ حظ سُہ چھُنہٕ کٕہٕنۍ کَران کیٛازِ اَسہِ چھُ باسان کٲشرٮ۪ن اَسہِ چھُنہٕ أکِس بیٚکِس نِش پردٕ کَرنٕچ ضوٚرَتھ کیٚنٛہہ تہِ پَتہٕ مطلب ییٚتہِ کَرو نہٕ پردٕ تہِ اللہ تعالیٰ زالہِ نارَس دَپان نار چھُ نار گژھِ برداشت مگر یہِ گژھِ نہٕ برداشت مےٚ وۄنۍ کٲشُر بوے ژےٚ کوٚرُتھ مےٚ سۭتۍ پردٕ او ہو ہو سُے گژھِ بَڑٕ غلط ہے یہِ وَنہِ مےٚ ہے یہِ چھُ مےٚ پردٕ کَران گوٚو یہِ وَنہِ مےٚ بہٕ چھُس شک کَران کہِ یہِ چھُ مےٚ غلط نظرِ وٕچھان او ہو ہو سُے گژھِ قیامت بہٕ کیٛاہ کَرٕ چلو کیٚنٛہہ چھُنہٕ پَرواے پَگاہ دَزو نارَس مگر سُہ چھُ سَہلٕے مگر پردٕ پَزِ نہٕ کَرُن کیٚنٛہہ وۄنۍ چھُ تۄہہِ پانَے سونٛچُن ہر أکِس حٲج صٲبَس چھُ پانَے سونٛچُن کہِ مےٚ کیٛاہ چھُ ٹھیٖک تہٕ کیٛاہ چھُ غلط بہٕ چھُس مےٚ چھُ وَنُن فرض کہِ بہتر چھُ پردٕ اکھ تُلُن سۭتۍ بیٚیہِ رز تَتٮ۪تھ وَنُن ہوٹل وٲلِس مےٚ دِیو زِ رز ییٚتٮ۪تھ گٔنڈِتھ مےٚ چھُ پردٕ کَرُن سُہ ہیٚکہِ نہٕ تُہۍ ؤنِتھ تُہۍ ہیٚکِو نہٕ کٔرِتھ سُہ دِیو تۄہہِ گٔنڈِتھ تٔمِس چھُ ضروٗری کَرُن پَنٕنِس بیٚڈَس أنٛدۍ أنٛدۍ کوٚر پاٹِشن تہٕ تٔتھۍ منٛز کوٚر پرٛایویسی حِسابَس منٛز ییٚلہِ شۄنٛگُن وۄنٛگُن آسہِ تٔتھۍ منٛز بیٖٹھ سُہ لَگہِ تۄہہِ مکَس منٛز تہِ بکار تہٕ مدیٖنَس منٛز تہِ بکار اٮ۪کامڈیشن ڈِٹیل چھِ گۄڈے یِوان تۄہہِ شِیر کرنہٕ اکھ دۄہ برونٛٹھ چھُس بہٕ کوٗشِش کران گرُپس منٛز اٮ۪کامڈیشن ڈِٹیل شِیر کرنٕچ اٮ۪کامڈیشن مطلب کہِ ییٚمہِ فٕلایٹہِ ہُنٛد حٲج کَتھ ہوٹلس منٛز گژھان اوترٕ تانۍ ٲس نہٕ لگان پاے مگر وۄنۍ چھِ لگان پرٛاب الحمدُاللہ سٹریٖم لاین گوٚو تھوڑا وۄنۍ چھِ لگان پاے کہِ سپوز یُس آز ہوٹل چھُ آز فٕلایٹ چھِ یہِ ہسا گژھِ یِمن دۄن ہوٹلن منٛز وۄنۍ چھَنہٕ یہِ پاے کہِ کُس ہوٹل کُس حٲج کَتھ ہوٹلس منٛز گژھِ سُہ لگہِ اِنشاء اللہ تور گژھِ تہِ پاے کہِ کُس حٲج کَتھ ہوٹلس منٛز گژھِ تہِ روٗم چھُنہٕ بِلکُلٕے پاے لگان کِہیٖنۍ تِکیازِ مدیٖنہ شریٖفس منٛز چھِ روٗمن ہٕنٛز الاٹمینٹ گژھان أتھی ہوٹلَس لابی منٛزٕے مطلب پانہٕ ؤنۍ حٲج صٲبٕے کران پانے تَمی چھُنہٕ گۄڈے آسان پاے کیٚنٛہہ کہِ کُس حٲج صٲب کَتھ روٗمَس منٛز گژھِ مدیٖنَس منٛز مکَس منٛز چھِ آسان پاے بہرحال یِمن
یِمن مین لگیجن منٛز بروٗ تۄہہِ کیاہ سامان آسہِ تۄہہِ پَلو آسہِ کیاہ آسہِ سورُے چیٖز بروٗ پَتہٕ روٗد ہینڈ لگیج یُس تۄہہِ لۄکُٹ ہینڈ لگیج چھُ آسان یہِ کیاہ گوٚو ہینڈ لگیج ہینڈ لگیج گوٚو سُہ لگیج یُس تۄہہِ پانَس سۭتۍ سۭتۍ پَکناوُن چھُو آسان پانَس سۭتۍ سۭتۍ پَکناوُن کیاہ مطلب گوٚو باقٕے زٕ لگیج چھِ نہ پانَس سۭتۍ پَکناوٕنۍ نہ باقٕے زٕ لگیج چھِنہٕ تۄہہِ پانَس سۭتۍ پَکناوٕنۍ باقٕے زٕ لگیج یُس تۄہہِ أکِس سۭتۍ صُبحس یِم زٕ بیگ چھِ یا کٲنٛسہِ چھِ زٕ ترٛےٚ فیملی تِم چھِ وَنان أسۍ حظ تُلو نہٕ شےٚ بیگ أسۍ حظ تُلو ژورٕے کیٚنٛہہ چھُنہٕ پَرواے تُہۍ ہیٚکِو تُلِتھ مگر وَزنُک تھٲیزیو خیال یہِ بیگ چھِ آسان بٕتھِ تُلٕنۍ بِچار موٚزوٗرَن تِمَن چھِ کَمَر پھٕٹان ییٚلہِ تُہۍ أکسٕے بیگَس ژَتجی ژَتجی کِلوٗ چھُو بَران تہٕ بیگَس گوٚژھ تھاوُن کَمٕے وَزَن یہِ لِمِٹ حِسابَس منٛز چھُ روٗل تہِ چھُ تی وۄنۍ چھِ ییٚتہِ سِٹیٹ حج کٔمِٹی پٮ۪ٹھ ییٚلہِ بیگ تولان چھِ ییٚتہِ چھِ یِمَن آر یِوان ہٲج صٲبَس وٕچھِتھ تِم چھِ وَنان وَلا وۄنۍ کَتھ رَٹون پانٛژَن دَہَن کِلوَن علاوٕ ترٛاوو نہ یِم چھِ ترٛاوان مگر بٕتھِ چھُو تۄہہِ وُہ وُہ کَران سُہ نَفر یُس ہرمَس منٛز چھُ آسان تۄہہِ خانے کعبہٕ دۄہے وٕچھن وول سُہ موٚزوٗر سُہ چھُ کھالان تٔمِس وَنان أمِس حٲج صٲبَس کیٛاہ گوٚو أمِس لیکھِتھ اوس روٗلَن منٛز یَتھ بٔرۍزِ وُہ زٕتووُہ کِلوٗ أمۍ پھٕٹرو مےٚ کَمرٕ مےٚ کوٚرُن کَمرَس دۄد تَتھ چھُ خیال تھاوُن وَزَن چھُ تھاوُن لِمِٹَن منٛز یورے چھُ وَزَن کٔرِتھ نیُن بیگ سُہ لۄکُٹ کَنڈٕ تہِ چھُ تھاوُن سۭتۍ یَتھ منٛز وَزَن چھِ کَران ییٚمہِ سۭتۍ وَزَن بیگَس چھِ کَران سُہ تہِ لَگہِ تۄہہِ اِنشاء اللہ رحمٰن واریاہ ہیٚلٕپ کَرِ یِم گٔے مین لگیج یِم مین لگیج یُتھُے تُہۍ حج ہاوُس واتان چھُو تۄہہِ چھُو یہِ یِوان مِشیٖن منٛز ترٛاونہٕ یہِ چھُ یِوان چیٚک کَرنہٕ اَتھ منٛز ما چھُ تیٖل ویٖل اَتھ منٛز چھُنہٕ لِکوِڈ اَلاوُڈ حظ کیٚنٛہہ یعنی تیٖل ہیٚکِو نہٕ تُہۍ نِتھ راتھ چھِ مےٚ اَکھ ٲسۍ وَنان فیصل صٲب ژےٚ حظ ووٚنُتھ تیٖل ہیٚکو نہٕ لِتھ تہٕ مےٚ حظ نیوٗ تیٖل مےٚ نے ووٚنُکھ نہٕ کِہیٖنۍ نہٕ مےٚ حظ اوس سُہ بوٚرمُت توٚملَس منٛز تِمن حظ آو نہٕ مِشیٖن منٛز بوزنَے ہے تِمن چھِ مِشیٖن منٛز یِوان توٚملہٕ سۄ چھِ ایٚکٕس رے مِشیٖن تَتھ چھِ توٚملہٕ منٛز تہِ یِوان بوزنہٕ وجہ چھُ یہِ آسان یِتھ پٲٹھۍ مےٚ اوٚتَتھ تام ووٚن یِم چھِ کٲشرِ آسان اَتہِ یِم چیٚکِنٛگ چھِ کَران یِم چھِ وَنان ہے وَلہٕ وۄنۍ چھُنہٕ یِم وۄنۍ کیٛاہ وَنوس اَتھ پٮ۪ٹھ وۄنۍ حٲج صٲبَس وَنُن کھٔتۍتَن وو وو ہوٗ یی تہِ کِہیٖنۍ مہ وَنوس ترٛاوُن تِم چھِ ترٛاوان کُنہِ ساتہٕ چھِنہٕ ترٛاوان پَنُن پَنُن قٕسمَت اَتھ کیٛاہ کَرو بہرحال یہِ کٔرِتھ چھِ أسۍ پَکان برونٛٹھ تہٕ یہِ چھُ یِوان یہِ بیگ چھِ یِم اِیَرپٕلین وٲلۍ سپایس جیٹ وٲلۍ تۄہہِ نِوان اَمہِ پَتہٕ چھُنہٕ تۄہہِ بیگ وٕچھنُے یہِ چھُ وٕچھُن تۄہہِ ییٚلہِ تُہۍ وۄنۍ مدیٖنہ شریٖف وٲتِو وارٕ کارٕ مدیٖنہ شریٖفَس منٛز ییٚلہِ تۄہہِ ہوٹَل اَلاٹ گژھِ ییٚلہِ تُہۍ کَمرَس منٛز وٲتِو کَمرٕ پَتہٕ ژھٲنٛڈِو تُہۍ مےٚ کوٚت گوٚو بیگ تُہۍ چھِو پَتہٕ وٕچھان سُہ چھُ آسان بہٕ وَنُن لابی منٛز ترٛاونہٕ آمٕتۍ تِم بیگ تَمہِ پَتہٕ تہِ چھِ وَنان یُس تُہۍ بیگ چھُو ژھانٛڈان اَتہِ چھُو تۄہہِ ژور بیگ آسان ژورو منٛز چھِ آسان ترٛے آمٕتۍ اَکھ چھُ آسان غٲب ترٛےٚ زٕے چھِ آسان آمٕتۍ اَکھ چھُ آسان زٕ چھِ آسان غٲب یِم بیگ کَتہِ سا چھِ آسان یہِ چھِ آسان أتھی یا تہِ چھِ آسان أتھۍ بِلڈِنٛگ منٛز ہیٚرِ بۄن پورَن منٛز یا مٲنۍتو تُہۍ یُس آز فٕلایٹ چھِ یِمن چھِ گژھان دۄن ہوٹلَن منٛز أکِس ہوٹلَس چھُ ناو تھری پویِنٛٹٕس بیٚکِس ہوٹلَس چھُ ناو محمد الزہبی محمد الزہرا یِم چھِ ترٛےٚ زٕ ہوٹل أکسٕے فٕلایٹ چھُ گژھُن یِمن دۄن ہوٹلَن منٛز دۄن ہَتَن حٲجن ترٛاوان أکِس ہوٹلَس منٛز ہَتَس حٲجِس ترٛاوان بیٚکِس ہوٹلَس منٛز وۄنۍ کیاہ گژھِ اَتھ منٛز یُس یہِ بٔڑ ٹرٛک یہِ سامان ہیٚتھ یہِ ترٛایہِ اوٚڑ سامان یَتھ ہوٹلَس پٮ۪ٹھ تہٕ اوٚڑ سامان ہُتھ ہوٹلَس پٮ۪ٹھ أمِس ٹرٛکہِ چھَنہٕ پاے کہِ یَتھ ہوٹلَس منٛز کُس سامان چھُ تہٕ ہُتھ ہوٹلَس منٛز کُس سامان چھُ کوٗشِش چھِ کَران یِم مگر یِمَن چھُ گژھان کَنفیوٗجَن یہِ چھُ بَنان ییٚمہِ ہوٹلُک سامان واتہِ ہُتھ ہوٹلَس ہُمِس ہوٹلُک واتہِ یَتھ ہوٹلَس یا کیٚنٛہہ بیگ گژھن اورٕ یورٕ یہِ پَتہٕ چھِ اَتٮ۪تھ مُلٲزِم آسان یِمَن چھِ آسان کٲمٕے یِم چھِ ژھانٛڈان تُلان یَتھ منٛز کٔمۍ کٔمۍ حٲج صٲبَن تُل بیگ یَتھ منٛز کٔمۍ کٔمۍ کُس کُس روٗد أتی یُس نہٕ کٕہٕنۍ چھُ تُلان پَتہٕ چھِ تِم بیگ تُلان تِم کَران چیٚک یہِ ما چھُ ہُمہِ ہوٹلُک یہِ ما چھُ ییٚمہِ ہوٹلُک کَران لِسٹ وٕنہِ چھِنہٕ آسان پٮ۪ٹھ پَیی کُس ہو حٲج کَتھ روٗمَس منٛز تہِ چھُ اَتھ چھُ لَگان دۄہ کھنٛڈ مے بی زٕ دۄہ تہِ ہٮ۪کَن لٔگِتھ یہِ ایٚکچُؤلی ٹرٛیس گژھنَس کہِ لَگیج یُس چھُ یہِ چھا ہور گوٚمُت کِنہٕ یہِ چھُ یور گوٚمُت میون بیگ ٲسۍ چھُ تہٕ سُہ گوٚو تہِ گوٚو کوٚت اَتھ چھُ لَگان دۄہ کھنٛڈ زٕ دۄہ کھنٛڈ چھِ لَگان اَتھ منٛز چھُنہٕ بِلکُل پَریشان گژھُن دٮ۪ماغَس منٛز چھُ تھاوُن ذہنَس منٛز گۄڈَے بیٚہنٲوِتھ بیگ چھُ میون یہِ واتہِ نہٕ مےٚ دۄن دۄہَن دۄہَس کِہیٖنۍ یہِ چھُنہٕ راوان کیٚنٛہہ چھُ آسان بیٚکِس ہوٹلَس منٛز پَتہٕ چھِ یِم ژھانٛڈان اورٕ یورٕ تَمی موٗجوٗب کیٛاہ چھُ تَمی موٗجوٗب چھُ لَگان ضوٚرَتھ تہٕ یُس یہِ ہینٛڈ بیگ چھُ یہِ چھُ واریاہ اِمپاٹَنٛٹ اگر تۄہہِ دَوا چھُو سُہ چھُو تۄہہِ تھوٚمُت مین لَگیج سَپوز خۄدا رٔچھِن یِہوٚے مین لَگیج روو دۄن دۄہَن یہِ آو نہٕ دۄن دۄہَن اَتھی پَتہٕ کیٛاہ کٔرِو تُہۍ یہِ دَوا چھُ اَمی موٗجوٗب یہِ چھُنہٕ تھاونٕے مین لَگیجَس منٛز یہِ چھُ تھاوُن ہینٛڈ لَگیجَس منٛز تِکیٛازِ ہینٛڈ لَگیج پَکہِ تۄہہِ پانَس سۭتۍ سۭتۍ ڈاکِمٮ۪نٛٹ چھِ اِمپاٹَنٛٹ ڈاکِمٮ۪نٛٹ یِم تہِ چھِ تھاوٕنۍ ہینٛڈ لَگیجَس منٛز پَلَو اَکھ زٕ جورِ یِم چھِ تھاوٕنۍ ہینٛڈ لَگیجَس منٛز کیٛازِ اگر ہُہ گوٚو نہٕ ٹوٗتھ پیسٹ ٹوٗتھ برٛش وغیرہ یہِ چھُ تھاوُن سورُے ہینٛڈ بیگَس منٛز ہے بہٕ حظ رایِس کُکر وَرٲے کَتہِ روزے بہٕ زِندٕ مےٚ چھُ بَتہٕ ضروٗری کھیوٚن بہٕ حظ تھاوَے رایِس کُکر تہِ ہینٛڈ بیگَس منٛز نہ اِلیکٹرٛانِکس آیٹَم بٔڑۍ بٔڑۍ اِلیکٹرٛکَل آیٹَم ہٮ۪کو نہٕ أسۍ ہینٛڈ بیگَس منٛز تھٲیِتھ البتہ اِلیکٹرٛانِکس آیٹَم چھِ ہینٛڈ بیگَس منٛز ایٚلاوُڈ یعنی کٕم اِلیکٹرٛانِکس آیٹَم موبایل موبایلُک چارجَر یِم چھِ تھاوٕنۍ ہینٛڈ بیگَس منٛز
یتھ تہِ آیٹمس بیٹری آسہِ لگان یتھ تہِ آیٹمس بیٹری لگان آسہِ سپوز ٹرمر چھُ ٹرمر چھُ تھاوُن ہینڈ بیگس منٛز یِتھے کٔنۍ فار ایٚگزامپٕل تۄہہِ چھُ پاور بینک تہِ چھُ تھاوُن ہینڈ بیگس منٛز مین لگیجس منٛز چھُنہٕ بیٹری دار آیٹم چھُنہٕ مین لگیجس منٛز الاوڈٕے اگر بیٹری دار آیٹم مین لگیجس منٛز تھوٚو سُہ چھُ کڑان سُہ چھُ مِشیٖن کران ڈِٹیکٹ سُہ چھُ کڑان یِم چیٖز چھِ سٲری پینسل سیل چھِ تِم تہِ چھِ تھاوٕنۍ ہینڈ بیگس منٛز کانٛہہ ڈینجرس آیٹم چھُنہٕ تھاوُن ہینڈ بیگس منٛز کِہینۍ کینچی چھِ تۄہہِ لگان ضروٗرت نم کٹر چھِ تۄہہِ ضروٗرت لگان یہِ چھُنہٕ مگر ہینڈ بیگس منٛز اِجازت کِہینۍ یہِ چھُ تھاوُن مین لگیجس منٛز کانٛہہ تہِ آیٹم یُس بیٚکِس نۄقصان واتناونہٕ خٲطرٕ ہیٚکہِ استعمال گٔژھِتھ سُہ چھُنہٕ ہینڈ بیگس منٛز الاوُڈ امہِ موٗجوٗب کِہینۍ تِکیازِ ہینڈ بیگ چھُ تۄہہِ جہازس منٛز پانس سۭتۍ اژان اتھ منٛز چھُ سِکیورٹی ہُنٛد احتمال آسان کہِ کیاہ پتہ کانٛہہ شر پسندیٖدہ عناصر برِ سپوز کینچی کرکھ الو یا شراپٕچ کوٚرُکھ الو یہِ چھُ شراک وٕچھ تھاوان شراک چھُ تھاوان یہِ بیگس منٛز ہینڈ بیگس منٛز پتہٕ چھُ اَژان یہِ جہازس منٛز پتہٕ ہیٚکہِ اتھ شراک یہِ غلط استعمال تہِ کٔرِتھ ہیٚکہِ کٲنٛسہِ دھمکی دِتھ مٲرِتھ تہِ ہیٚکہِ امہِ سۭتۍ امی چھِنہٕ یِم چیٖز آسان ہینڈ بیگس منٛز الاوُڈ کینٛہہ یِم چھِ آسان مین لگیج منٛز الاوُڈ اَدٕ سُہ نفر ہیٚکہِ نہ مین لگیج منٛز کٔڑِتھ شراپٕچ سُہ ما چھُ آسان تٔمِس سُہ مین لگیج اتھس منٛز کینٛہہ سُہ چھُ آسان اِیرپوٹ کِس بٔنمِس پورس پٮ۪ٹھ تور کتہِ واتہِ سُہ تور چھُنہٕ آسان رسٲیی تٔمِس امی موٗجوٗب ہینڈ بیگس منٛز چھِنہٕ ڈینجرس آیٹمز الاوُڈ فلیمیبٕل آیٹمز چھِنہٕ الاوُڈ تیٖل چھُنہٕ الاوُڈ اتھ منٛز کینٛہہ گیسیس آیٹم چھُنہٕ الاوُڈ کینٛہہ اتھ منٛز یتھ نار ہیٚکہِ لٔگِتھ سُہ چیٖز چھُنہٕ الاوُڈ ہینڈ بیگس منٛز کِہینۍ سُہ چیٖز چھُنہٕ مین لگیج منٛز تہِ گۄڈٕ الاوُڈ کِہینۍ خشخش چھُنہٕ الاوُڈ کِہینۍ خشخش چھُنہ أسۍ ترٛاوان کُلچن پٮ۪ٹھ خشخش چھُ یِوان اَسہِ نارکوٹِک سبسٹنس ماننہٕ سعودی عربیس منٛز تہِ ییٚتہِ چھِ ہٲسۍ بناوناوان سپیشل کُلچہِ یتھ پٮ۪ٹھ خشخش آسان کِلوٗ مٔتھِتھ تہٕ تِم کٔرِو اٮ۪وایِڈ اگر تۄہہِ کُلچہِ نِنی چھِ تیٚلہِ کٔرِو بوٚس کٔرِتھ نِنۍ تاکہِ تِمن باسہِ نہٕ اتھ منٛز چھُ خشخش نہ چھُ اَتہِ خشخش یِوان بین پَرُس تہِ پیرُس تہِ گٔیو اکھ حٲصِل تٔمِس سپیشل کُلچہِ بَناونٲومٕتۍ ہُم مطلب ہُم فلیٹ کُلچہِ چھِ آسان کیاہ تھانۍ سُہ اِسلام بٲدی کُلچہِ شاید تہٕ تِمن چھُ آسان پٮ۪ٹھٕ دُنیاہُک خشخش ترٲوِتھ تہٕ تِمو بوز سیوٚد تِمن دوٚپ یہِ چھُ ڈرگٕس تِمو نیوٗ سُہ ٹیسٹِنٛگ تہٕ تَتہِ آو پوٚز یہِ چھُ ڈرگٕس نہٕ کینٛہہ تَتہِ آو تَتھ درٛاو أفیٖمُک تھوڑا بہت کیازِ کہِ سُہ چھُ آسان تَمہِ کُے پَتہٕ گوٚو سُہ حٲج صٲب اریسٹ مگر واریاہن حٲج صٲبَس چھُ چلان نِبان أکیٛاہ آز تہِ ٲسۍ واریاہو حٲج صٲبو کُلچہِ نِمٕتۍ تِمن نِبیو مگر کانٛہہ ہیٚکہِ پھٔسِتھ تہِ اَمے موٗجوٗب اَتھ چھُ خیال تھاوُن یِم چیٖز چھِنہٕ تھاوٕنۍ ہینڈ بیگس منٛز کینٛہہ تہِ نہ چھِ تھاوٕنۍ مین لگیجسٕے منٛز یِم یِتھ پٲٹھۍ اگر بیگ کھُلیو لگیجس کَرووس ریپِنٛگ أنٛدۍ أنٛدۍ ہُمہِ شیٖٹہٕ سۭتۍ پٕلاسٹِک شیٖٹہٕ سۭتۍ نہ لگیجس پَزِ نہٕ ریپِنٛگ کَرٕنۍ تِکیازِ اگر اِیرپوٹَس پٮ۪ٹھ لگیج کھُلاوُن پیٚو سُہ ریپِنٛگ چھےٚ پَتہٕ گژھان زایے نہ چھِ سُہ لگان کُنہِ نہ چھُ تَتھ فٲیدٕ کینٛہہ فٲیدٕ کیاہ چھُ ریپِنٛگ کَرنَس یہِ بٔلۍ فیشَن یِم فیشَن گٔے نہٕ کَرٕنۍ کینٛہہ البتہ لگیجَس ہٮ۪کو ووٗر کٔرِتھ کَپر ووٗر سُہ چھُ بَڑٕ اَصٕل روزان اگر تُہۍ لگیجَس کَپر ووٗر کٔرِو سُہ چھُ یِوان دوٗری بوزنہٕ یہِ ہَسا چھُ فَلٲنۍ بیٚیہِ اگر ڈِٹیل اگر اَصٕل پٲٹھۍ لگیجَس پٮ۪ٹھ لیکھِتھ آسہِ تۄہہِ واتہِ لگیج اِنشاء اللہ اَصٕل پٲٹھۍ اگر نہٕ بیگَس کِہیٖنۍ لیکھِتھ اوس سُہ اگر آسہِ نہ برونٛہہ کَنۍ تہِ سُہ چھُنہٕ کٲنٛسہِ پَیی کٔمۍ سُنٛد چھُ یہِ کوٚت چھُ واتناوُن سَپوز تُہُنٛدُے بیگ چھُ سُہ چھُ تُہٕنٛدِسٕے ہوٹلَس منٛز کوٗنَس منٛز أکِس ہر کانٛہہ چھُ اَتھ دۄہَے صُبحس شامَس وٕچھان ہیٚرمِس پورَس پٮ۪ٹھ تُہۍ چھُو بٔنمِس پورَس پٮ۪ٹھ چھُ ہیٚرمِس پورَس پٮ۪ٹھ ہر کانٛہہ چھُ اَتھ صُبحس شامَس وٕچھان اَتھ بیگَس دَپان یہِ کٔمۍ سُنٛد بیگ یہِ کٔمۍ سُنٛد بیگ اَتھ نہٕ لیکھتی کینٛہہ تَمی موٗجوٗب پَزِ بیگَن تھاوُن ٹھیٖک پٲٹھۍ لیکھِتھ سُہ گوٚژھ نہٕ وۄتھُن تہِ کِہیٖنۍ یُس تُہۍ اَتھ لیکھِو وۄنۍ روٗد ہینٛڈ بیگ یہِ آو تۄہہِ سَمٕجھ ہینٛڈ بیگَس منٛز چھُ بیٹری دار ہر کانٛہہ آیٹَم چھُ ہینٛڈ بیگَس منٛز تھاوُن پَلَو کینٛہہ چھِ ہینٛڈ بیگَس منٛز تھاوُن ڈرٛاے فروٗٹٕس واریاہ ضروٗری ڈرٛاے فروٗٹ تھوڑا بہت بِسکِٹ لایٹ سنیک کھٮ۪ن چٮ۪نُک تھوڑا تھاوُن ہینٛڈ بیگَس منٛز مٲنۍ تو تُہۍ یِمے حٲج صٲب یِم حظ وۄنۍ جِدہ چھُ گژھُن اِرادٕ ییٚلہِ یِم جِدہ وَسن نہ جِدہ پٮ۪ٹھ چھُ یِمن مدیٖنہ گژھُن یِمن چھِ وَتہِ خبر اِنشاء اللہ رُکیکھ بَس یِمن یی لَنچ وَنچ تہِ دِنہٕ مگر توتہِ چھُ آسان خیال تھاوُن کہِ مے بی بہٕ تہِ ٹایم لوٚگ کیٚنٛہہ لوٚگ بۄچھِ لٔگۍ گۄڈنِچ فٕلایٹہِ منٛز آسہِ تۄہہِ یاد یۄس اوترٕ گۄڈنِچ فٕلایٹ گٔے سۄ رُکے منٛزٕ فُجاریا اِیرپوٹَس منٛز تَتہِ چھےٚ رُکان یِم فٕلایٹہٕ بِکاز مدیٖنَس منٛز چھِ بٕتھِ ٹایم لگان لینڈِنٛگ بیٚیہِ چھُ رِفیوٗل تہِ آسان کَرُن یا کیٚنٛہہ بہرحال واریاہ وجہ سۭتۍ چھُ سُہ منٛزٕ کَنۍ رُکان پَتہٕ ہیٚژ نہٕ سۄ ؤتھی تِکیازِ تیوٗت طوٗفان کوٚرُن تَتہِ ہوا طوٗفان سُہ ہیٚچھ نہٕ دَہَن گٲنٛٹَن ؤتھی سۄ فٕلایٹ دَہَن گٲنٛٹَن چھِ تِم حٲج صٲب پھٔسِتھ جہازَس منٛز تِم چھِنہٕ پٮ۪ٹھٕ چھِنہٕ اگر فُجارِیَس پٮ۪ٹھ چھُنہٕ بۄن کَنۍ تِتھ پٲٹھۍ اِیرپوٹ کیٚنٛہہ تِم چھِنہٕ ہٮ۪کان حٲج صٲب بۄن ؤسۍ تہِ تِمن چھِ پیٚوان دَہَن گٲنٛٹَن پَنٕنٮ۪نٕے سیٖٹَن پٮ۪ٹھ بِہُن تِمن چھِ بِچارٮ۪ن عذاب گژھان اللہ تعالیٰ کٔرِنۍ رحم وۄنۍ کیاہ کرو ویدر سُچویشنٕے ٲس تِژھٕے اگر سُہ وٕڈیا جہاز سُہ ہیٚکہِ خۄدا رٔچھِنۍ کرٛیش گٔژھِتھ تِمو کوٚر پرٛیفر أسۍ کرو ویٹ دَہَن گٲنٛٹَن پٮ۪ٹھ تِمن ویٹ کرُن اَمی موٗجوٗب جہازس منٛز تہِ چھِ کھٮ۪ن چٮ۪ن دِوان کیٚنٛہہ حٲج صٲب اوسُکھ گۄڈنے مۄکلومُت دِوان دِوانٕے اوس مۄکلومُت پَتہٕ ٲسۍ حٲج صٲبن ہے وٕنہِ حظ دِژٕکھ مےٚ بِریانی کِنۍ ہے بِریانی کَپ دو گٔیو بِریانی دے دو تہٕ بہرحال یہِ کرٕ بہٕ رِکویسٹ کہِ جہازس منٛز یِم چیٖز چھِ یِوان دِنہٕ یِم پَزن تھوڑا ویٹ کٔرِتھ کھیٚنۍ أتھی نہٕ کھیٚنۍ کیٚنٛہہ یہِ کرو پَتہٕ ڈِسکس ییٚلہِ جہازٕچ کَتھ کرو
فلحال چھِ أسۍ بیگس کتھ کران تھوڑا بہت ہینڈ بیگس منٛز ڈراے فروٹ تھوڑا فروٹ تہِ ژوٗنٹھ ووٗنٹھ اگر کینٛہہ آسہِ سُہ تہِ تھوڑا مین لگیجس منٛز تہِ تھوڑا فروٗٹ ہن سۭتۍ تھاوٕنۍ تھوڑا زیادٕ نہٕ کینٛہہ کِلوٗ وادٕ نہٕ کینٛہہ تھوڑا بہت یُس تۄہہِ پانس ضروٗرت لگہِ یِم چیٖز چھِ لگان برونٛٹھ کُنس ضروٗرت ڈاکمینٹ وغیرہ یِم تہِ چھِ تۄہہِ سٲرِس ہینڈ بیگس منٛز تھاوٕنۍ یِم چیٖز ہینڈ بیگ اتھ تہِ گوٚژھ آسُن برابر پٮ۪ٹھٕ کَور وغیرہ لیبلِنگ وغیرہ کٔرِتھ کہِ کٔمۍ سُنٛد چھُ ٹھیٖک گوٚو سورُے بیگیج تیار دۄن بٲژن ترٛٮ۪ن بٲژن اصل پٲٹھۍ ہر کٲنٛسہِ کیش کیش تہِ چھُ سورُے ہینڈ بیگس منٛز تھاوُن یُس تۄہہِ رۄپیہِ آسہِ کاڈ وغیرہ یِم تہِ ہینڈ بیگس منٛز سورُے دوا چھُنہٕ ہینڈ بیگس منٛز تھاوُن سپوز اگر تۄہہِ تٕرٛہن دۄہن سُمب دوا چھُو نیُمُت ژتجی ہن دۄہن سُمب دوا چھُو نیُمُت دوا چھُنہٕ سورُے ہینڈ بیگس منٛز تھاوُن کینٛہہ حظ دوا چھُ تھاوُن کم سے کم ترٛٮ۪ن یا ژۄن یا پانٛژن دۄہن ہُنٛد ہینڈ بیگس منٛز باقٕے چھُ تھاوُن مین بیگس منٛز یوٗتاہ دوا چھُنہٕ ہینڈ بیگس منٛز زیادٕ تھاوُن کینٛہہ حظ کمٕے ژۄن پانٛژن دۄہن ہُنٛد سُہ سمجِو بس ترٛٮ۪ن ژۄن دۄہن رایو تۄہہِ ہُہ بیگ تمہِ زیادٕ ہیٚکہِ نہٕ رٲوِتھ کینٛہہ بیٚیہِ چھِ 90% لُکن مِلان گۄڈے بیگ کینٛہہ لُکن چھُنہٕ مِلان بیگ پٮ۪ٹھ چھِ نِوزِ منٛز یِوان نیٹس پٮ۪ٹھ یِوان تِمے یِمن بیگ راوان چھُ ہُم شےٚ ہَتھ تھٲج چھِ آسان شیو ہَتن منٛز چھِ آسان دۄن بیگ اورٕ یور تہِ اَتھ چھِ یِوان پانٛژھ ہَتھ تہِ اَرنَمتھ چھِنہٕ یِوان بوزنہٕ کٲنٛسہِ ہُم زٕ چھِ باسان حٲج صٲبَس یور شاید چھِ اَتہِ سارنٕے بیگ راوان مگر بہتر گوٚو ذہنَس منٛز تھاوو کہِ بیگ ہیٚکہِ رٲوِتھ یہِ چھُ پاسِبٕل کہِ بیگ ہیٚکہِ رٲوِتھ یہِ چھُ ٹروٗلی پاسِبٕل تہِ اَتھ چھُنہٕ پریشان گژھُن کینٛہہ اگر یُتھ کینٛہہ گژھِ تہِ اِنشاء اللہ أکِس دۄن دۄہَن منٛز چھُس بیگ مِلان اَمی چھُ پَنُن ہینڈ بیگ سوٗنٛچِتھ سَمجِتھ پیک کَرُن بیٚیہِ وٕچھو أسۍ ٲدۍ پٮ۪ٹھ اکھ اَصٕل چیٖز أکۍ حٲج صٲبَن کیاہ اوس کوٚرمُت تٔمِس بیگَس پٮ۪ٹھ اوس نہ تٔمۍ کَور نَمبر وَن نَمبر لیوٗکھمُت پَتہٕ ٲسٕن اکھ سِلِپ چِپکٲمٕژ تَتھ سِلپہِ پٮ۪ٹھ اوس تٔمۍ سٕنٛز فیملی میمبرو تھوٚمُت لیکھِتھ اَتھ بیگَس منٛز کیاہ کیاہ چھُے دوٚپمَس بیگ نَمبر وَن اَتھ منٛز چھُ ٹاوَل ٹوٗتھ پیسٹ یہِ وغیرہ وغیرہ پانٛژھ شےٚ چیٖز ٲسۍ تِم یِتھے پٲٹھۍ ٲسٕکھ دٔیمِس بیگَس پٮ۪ٹھ تہِ سِلِپ اکھ پٮ۪ٹھ کَنۍ چِپکٲمٕژ کہِ یا پٮ۪ٹھ کَنۍ یا أنٛدرٕ کَنۍ کہِ اَتھ بیگَس منٛز کیاہ چھُ تَمہِ سۭتۍ اوس حٲج صٲبَس گژھان بَڑٕ ایٖزی وٕچھُن کہِ مےٚ کَتھ بیگَس منٛز کُس سامان چھُ یہِ چھُ اکھ ہِنٹ یِتھے کٔنۍ چھِ واریاہ ہِنٹ اگر ہِنٹن پٮ۪ٹھ پَکو تیٚلہِ چھُ واریاہ زیوٗٹھ حظ کَرُن ہینڈ بیگ دۄشوے لگیج بیگ پَنٕنۍ ڈاکمینٹ پاسپورٹ سورُے ویٖزا پرٛنٹ آوُٹ تھاوُن ریڈی یِمن نہٕ ویٖزا لوٚگ تِم پیارن تِم کرن فِلحال اللہ تعالیٰ دُعا باقٕے یِمن لوٚگ تِم نیرن انشاء اللہ رحمان اِجازت ہٮ۪تھ گرِکٮ۪ن تہِ صاف پَلو لاگن اصل پٲٹھۍ سرٛان وان أتٕر ؤتٕر کٔرِتھ خوٗبصوٗرت آیس منٛز انشاء اللہ رحمان نیرن پَنٕنٮ۪ن گرو منٛز تہِ زٕ رکٲت نٮ۪ماز چھنہٕ امہِ دۄہ ضروٗری مسجِد منٛز پَرٕنۍ کینٛہہ نیرن وِزِ یہِ چھُ آسان واپسی پٮ۪ٹھ زٕ رکٲژ پَرٕنۍ ییٚتہِ چھِ حٲصِب گژھان مسجِد منٛز زٕ رقص پَران غلط چھُنہٕ کینٛہہ گۄناہ چھُنہٕ کینٛہہ اگر گٔژھِو بَڑٕ اَصٕل چیٖز چھُ مگر یہِ چھُنہٕ ضروٗری کینٛہہ مجبوٗر مہ گٔژھِنۍ کانٛہہ حٲصِب مگر بہتر گوٚو سفر برونٛہہ زٕ رقص گری پَرٕنۍ کَم سے کَم کہِ خۄدایا مےٚ بَنٲیزیو سفر سہل تہِ آسان اگر نہٕ پھیوٚک پٔرِتھ گۄناہ چھُنہٕ کینٛہہ حظ واپسی پٮ۪ٹھ گٔژھ پَر البتہ پَرٕنۍ وازوان لگاوُن چھُنہٕ ضروٗری حظ کینٛہہ اَتھ پٮ۪ٹھ اوس واریاہَن حٲصِبَن اوترٕ پٮ۪ٹھ پریشٲنی ہے کیازِ اَسہِ حظ اوس تھوٚمُت وازَس ٹایم سُہ نہ حظ چھُنہٕ وۄنۍ ترٛٮ۪ن رٮ۪تَن ایویلیبلٕے وۄنۍ کیاہ حظ کَرو اَسہِ حظ ٲس پاے اَسہِ چھُ پَنٛدہمہِ نیرُن وۄنۍ حظ کوٚرُکھ شَتوُہمہِ پٕنٛژٕہمہِ نہ حظ چھُنہٕ پٮ۪ٹھٕ وازٕے ایویلیبٕل تِمن اوس ٹٮ۪نشَن وازٕ سُنٛد حجہِ اوس نہٕ کِہیٖنۍ یہِ چھُ اللہ تعالیٰ سُنٛد رحمت کہِ یہِ گوٚو اگر اَمہِ وجہ سۭتۍ تۄہہِ گوٚو ڈِلے سُہ گوٚو شُکُر خۄدایَس کُن کیازِ یہِ چھُ یی نہٕ دیٖنَس منٛز حظ دعوت چھاناوُن سفرٕ برونٛہہ نبی پاک صلی اللہ علیہ وسلم دِژ دعوت بے شک مگر حجہِ واپَس یِتھ حجہِ برونٛہہ نہٕ کینٛہہ وٕنہِ نہٕ پَیی اِنسانَس گژھِ ہا حج ٹھیٖک پٲٹھۍ مےٚ گژھِ خۄدا سٕنٛز کینٛہہ پرٛابلِم تہِ دعوت کیازِ دِی اِنسان اور یِتھ چھُ اِنسانَس شُکُر کَرُن الحمدُاللہ ٹھیٖک چھُ اگر تَمہِ وِزِ دِی تہِ کانٛہہ دعوت اگر دِی ٹھیٖک اگر نہٕ دِی ٹھیٖک مگر یورٕ گژھُن چھُنہٕ دعوت صحیح کینٛہہ کَم کھیوٚن نیرنہٕ برونٛٹھ چھُ کَم کھیوٚن تاکہِ بار بار باتھ روٗم پیٚیہِ نہٕ گژھُن کینٛہہ آرام سان چھُ گژھُن واش روٗم وغیرہ چھِ ییٚتہِ اَصٕل پٲٹھۍ یوٗٹِلایز کَرُن تہٕ خۄدایَس سوال نیرُن چھُ نیرُن کِتھ پٲٹھۍ چھُ اگر کَم سے کَم گاڑِ چھِ سۭتۍ تُلنہِ یعنی اگر زٕ حٲج صٲب چھِ اَکھ یا زٕ گاڑِ گٔے چھنہٕ تیٖژاہ جایی آسان پَتہٕ ییٖژاہ زیادٕ گاڑِ تُہۍ تُلِو تیٖژاہ کَریو تۄہہِ پانسٕے پریشٲنی تۄہہِ سامان والنَس منٛز بہتر گوٚو أکسٕے گاڑِ منٛز گژھُن سُہ چھُ ساروی کھۄتہٕ زیادٕ ایٖزی گژھان کیازِ سامان والُن تہِ چھُ گژھان تَتِنَس سہل حظ حج ہاوسَس نٮ۪برٕ کَنۍ بِسمہِ اللہ کٔرِتھ درٛاے اگر کٲلۍکٮ۪تھ چھِ اٮ۪لٮ۪کشَنٕز ترٛووُہمہِ تہِ چھِ فٕلایٹ اَکھ تِم چھِ سونٛچان ہے اَسہِ کیاہ بَنہِ وۄنۍ اٮ۪لٮ۪کشَنَس منٛز مہ چھُ کٔرفیوٗ کٔرفیوٗ ؤرفیوٗ چھُنہٕ کینٛہہ اِنشاء اللہ رحمان تُہۍ آی ڈی کاڈ وغیرہ کَم گاڑِ نیٖزیو کیازِ بیٚیہِ نیٖزیو سُلہِ اگر ٹایم حج آسان ساڑٕ سَتھ چھُ دیُتمُت تُہۍ نیٖزیو شیٚیی بَجہِ چھُ بَنان کہِ وَتہِ ما آسہِ چیکِنٛگ وَتہِ ما آسہِ کینٛہہ پَتہٕ گژھِ تۄہہِ ڈِلے اَمی بہتر گوٚو سُلی نیرُن یِم حٲج صٲب دوٗرِ پٮ۪ٹھ یِمن یُن چھُ تِمن گوٚو بہتر کہِ اگر تِمن احتِمال چھُ وَتہِ ما آسہِ چیکِنٛگ ویکِنٛگ تِمن چھُ بہتر کالے یُن تِم ہٮ۪کن کالہٕ تہِ یِتھ تِم ہٮ۪کن راتَس حج ہاوسہٕ روٗزِتھ حج ہاوسَس چھُ راتَس کِراے 400 رۄپیہِ
تم ہیکن کال ایتھ حج ہاؤسس راتس رکت پتہ صبح حج ہاؤس پہ نیرت تک بڑ اصل کمر فسٹ کلاس آب تھی وچن بیڈ تھی بستر تھی حج ہاؤس مز تھی ہوں راتس ٹائم گزرت رات گزرت ان شاء اللہ رحمان ٹریول دل ڈپارچر دہ تھی وات اللہ تعالیٰ سمت رحم و کرم ست وتو تھی حج ہاؤس فیملی ہیت فیملی ممبر کرن تھی دروازس پہ ڈراپ حج ہاؤس کس گیٹس پہ تیس حج ہاؤس سٹاف تو تل تہد بیگ سوری چیز تم پن ٹرالی مز تین ٹرالی پکن تم پکن پانے تھی کرو نالمت والمت السلام علیکم وعلیکم تھی نیرو تھی اچھو تھی اندر فیملی ممبر روزن باہر تھی اچھو اندر امہ برو کہ تھی سوزو پن فیملی ممبر اندر کہ اس کرو پتہ اندرم حال بیان کی بی چیز میں تھی عرض کریں گی مسل رومنگ واریہ حج صبح اوتر پہ تہذ فیملی ممبر انتہائی پریشان گا گئی زہ اس کور حج صبح فون مدر چھوٹے مدر کن جائیں اتھ فادر اتھی بردر کن جائیں اتھ کنٹیکٹ گا لگ نئی تم کت اگر تھی پائے کہ تھی اتھ پہ ٹینڈینسی ہر کس ٹینڈینسی کا دپان کی پہ کر فون کا زخ بامبران پن پن مزاج محبت آنس زیادہ اس تمس پائے بہت بامبران تمس پہ آرام سان چھپ کرت رومنگ کرنا پن موبائل جیو ایرٹل ان دشونی رومنگ گا جیو کرنا تھی پوسٹ پیڈس مز کنورٹ سہ دون منٹن مزا کنورٹ جیو دفتر پہ پوسٹ پیڈ تک زہ ہاتھ روپیے کرایہ آسان رتس گوڈے تھی زہ ہاتھ روپیے برنے پہ تھی سیکورٹی ڈپازٹ بھر شاید پانچ ہاتھ گئی ست ہاتھ سہ پانچ ہاتھ روپیے واپس دن پہ تھی پلان کر سہ پلان پندہ شیت روپیے تو زاس روپیے تو ترے ساس روپیے تو ٹور ساس روپیے تک پلانس کیا فائدہ یو حج صاحب پن نمبر ہاتھ سودی وات تھی ہوں تمس فون کر سہ ہوں تہ فون کر نین تی زیادہ پوس نین تمس زیادہ پوس تھی تمس نیٹ تھی چلت یہ اصل چیز تم حج صبن خطر بامبران بامبر کیا بامبرا انسان تہ پن پان کی ختم روپیے دو ساسن موجود یوتہ خرچہ اتنا خرچہ ہو ہی گیا تو تھوڑا رومنگ کر لیتے ہیں ون کیا مسلے اتھے کن ایرٹلس تھی رومنگ ایرٹل پوسٹ پیڈس پری پیڈس کی پوسٹ پیڈس تک تھی کن پیک ترا تھوڑا بہت پیک کر من کی شانتی تن کی شانتی آرام سان ٹینشن روستے فکر چھ کھانا اوبویسلی اگر تیت حج صبح سم نی سہ پے ہاف کاسٹس پہ یعنی تیت کہن شتن روپیے زبردست ڈیٹا تہ کالنگ پلان ملان یہ مل سی ثن ساسن روپیے یہ تیت کہن شتن مل تم حج صبح ڈپینڈ آ کھان حج صبح گا گی دہ انان سم فاسٹ سم وٹی پہمت کھان حج صبح سہ ہفتس تہ سم انان کھین تم آئی حساب گو تم سن فیملی ممبرن پہ گوڈے سوچن تمس رومنگ تھوان ایکٹیویٹ کر گنک چیز دم چیز دم چیز تھی گڈنیت یور نیرن وز نسخ ایپ سارے فون انسٹال کریں تو رجسٹر کریں نسخ گھن کم سے کم رجسٹرڈ کی تک پہ سمجھ یو حج صبح کہین میں کیا کرون ات نسخ ایپس نسخ ایپ متعلق میں ویڈیو بنوت تک دزو نظر اگر تک مجھے کنفیوژن میں کت پہ استعمال کریں نسخ ایپ میں ونزو کی حج صبح نسخ ایپ استعمال کران نسخ ایپ میں حساب سہ ترین ترین دہن بکنگ کھلان اگر تھی ونکس نسخ ایپ کرو نا کھلو تک پندہمس تین سلاٹ اویلیبل یا تروہمس تین شاید مجھے یا تروہمس پندہمس تین سلاٹ ون کھانا حج صبح تمہیں پندہمی فلائٹ یا ژودہمہ فلائٹ سہ وچان پندہمی سلاٹ بک تمہیں باسان شاید باقی رات گوت بک ات پندہے یوت ہاں تروہ ژودہ پندہ اے تروہ تو ژودہ ہیک نک گھت مجھے پندہ یوت دہ سا پندہمس سہ بلا سلاٹ بک کر ام سا یتھ سہ واتان سہ پندہمی وز تمہیں سلاٹ ٹائم ون آسان واتن ہپر سلاٹ گا ایکسپائر سلاٹ سے ایکسپائر گا سہ ہاں پہ دم سلاٹ بک کرتی سہ ہاں ود دا رزلٹ ریاض الجنا استھی یہ کم وجہ سے گا تمہیں باسان شاید باقی رات بکٹ نا یہ یتھ پندہم وات ات گھن بی ترین دہن سلاٹ یل شرا سدہ تہ اردہ پہ یتھ اردہم وات پہ گھن بی ترین دہن سلاٹ یل کنوہ وہ اکوہ کم سے کم اگر نا سلاٹ ہاں بک کرت ونکس یا اگر تھی ڈیٹ ون سلاٹ کم سے کم تھی بہتر ونکس ایپ تھوین کم سے کم رجسٹر کرت تک او ٹی پی ای میل وغیرہ وغیرہ تم چیز سے میں گروپ ہوں بن اگر کس کا دقت ہے تم ہیکن میں کانٹیکٹ کرت بہت سمجھ کہ نسخ ایپ کیا کت پہ انسٹال کریں ام سی ریاض الجنا اینٹری گسان تریم چیز حج سویدھا ایپ حج سویدھا ایپ سارے لکن چلان کی مگر وی یمس چلان سہ تھوین حج سویدھا ایپ انسٹال کر یمس نا چلان سہ مشرو زن چی حج سویدھا ایپ تو یتھ حج ہاؤس گئی ڈپارچر اک دہ سہ ون حج ہاؤس والن مز اس حج سویدھا ایپ چلانے تل زیادہ دیو نظر حج ہاؤس ول دن تمس موبائلس نظر تم وچن اگر تمہن تج تک حج سویدھا چلاؤن تم دنس چلو اگر نا تجک تیل گو مشراؤن تیل گو وچن پتہ سعودی مز زیادہ کل دود گوس نا پنس پانس تلن کی زی چیز تریم چیز کالنگ خطر یم انٹرنیٹ ایپ چھ لگان زن ایمو چھ
یہ باٹم کی ایپ ایمو باٹم یا اگر تھی واٹس ایپ کالنگ تیل گئی بہتر حس وی پی این کر انسٹال 1.1.1 حالانکہ سہ الیگل مگر والے کران ام سی تھی واٹس ایپ کال تکان کر یا تک ونکس ایک گوگل میٹ کر ونکس گوگل میٹنگ کر اتھے کن ہوں تھی کرت ات پہ اصل کالنگ گسان یہ کال اگر بہت مائکروفون یل تر تھی ہوں مجھے آرام سان کت کر یہ کال یہ تک بڑا اصل پہ چلان یہ لکھ ہاں سمجھت کیونکہ تک بینڈ کی نہ زیادہ لکھ استعمال کر تھی ہوں گوگل میٹ آرام سان اگ گوگل ڈیو کال سو نی گوگل میٹ کال ات لنک پہ جنریٹ کر لنک شیئر کریں ات کال مجھے پہ ہاں پانچ شی نفر تکوٹے یت ات مجھے فل فیملی ہاں اکوٹ کت کر ویڈیو تھی آڈیو تھی یہ بڑا اصل چلان تک باٹ ایم تھی بیمو ہم سارے ایپ تھی انسٹال کرت کسی نمبرس پہ یوتھ حاض صب تور گھر سہ کر وائی فائی آن سہ ہر آرام سان تک کت کر کال کر حاض صبس کر کاکو دن تک پہ امپارٹنٹ نمبر تھوین لکھت یعنی اک پیج بنا تک پہ امپارٹنٹ یتک نمبر تتک نمبر یعنی فیملی بھائی سن نمبر بردر سن نمبر فیملی ہوم ہش نمبر نش نمبر یہ نمبر تھوین ساری اکس کاغذس پہ لکھت تم تھوین ہر کن بیگس مز اخ وجہ یہ وجہ اگر بیگ رو پائے کم سنو مز تل پہ حج کمیٹی ول کھلاوان ات من نیری کھانا چیز ات نیان یہ ڈاکومنٹ ات مجھے نمبر آپ کر تمن فون انڈیا یا کن سات فون راوا پہ ساری کانٹیکٹ راوا ہائی پریشان گھنٹہ بہ کتن کانٹیکٹ تمہیں وز تہ یہ بکار یہ کانٹیکٹ لسٹ ام مزید تہ چیزن یہ بکار یہ کانٹیکٹ لسٹ بہتر گو کی امپارٹنٹ کانٹیکٹ ات مجھ تھوین ستی ستی یتنس تھی ونکس گروپس مجھے شیئر کر زن ایمبولینس نمبر کیا ات مکس مز حج آفس نمبر کیا اگر تھی گھس سہ دستیاب یہ تھو تم چیز تھی ڈاکومنٹن مز لکھت اگر نا گھنٹہ پورے حاض صبس تھوان تھوڑا الرٹ پہمت روز کن حاض صبن کنڈیشن ہیلتھ کنڈیشن سپوز کنس حاض صبس مشرف آسان پرابلم مشد گھنٹہ تم تمن ہند خاص خیال تھون کہ تم چھ الگ تراؤن دم چیز تم موبائلس مز لوکیشن ٹریکر تھون انسٹال کر لوکیشن ٹریکر سے ایپ تہس موبائلس پہ سہ ایپ تھی انسٹال کر تم سی نا یہ موبائل کتنے ونکس گوگل میپسس مز تہ سو سمکھو کنس لکٹس ینگ تہس فیملی مز اگر کھانا ینگ آس تمہیں بوزمت لوکیشن ٹریکر تلا ٹھیک پہ کرن استعمال سہ تھو سری نگر اکس نفر ست تھو ہپ بیس موبائل پہ تم سی نن تھی یہ حاجے ونکس تک کتنے تم سن موبائل کتنے تم سن لوکیشن یہ لائیو نن تھی تمہیں وز ہم سے کھین لکچے مکچے ٹپس اینڈ ٹرکس اتھے کن سے ساس بزے ٹپس اینڈ ٹرکس میں سوچت ہوں ان شاء اللہ برو کن کرو ان ٹپس اینڈ ٹرکسن متعلق بیت بیان فی الحال اس مقصد بیان کرنو یہ ہینڈ بیگ یہ چیز حج ہاؤس اینٹری برو کم چیز کر رومنگ ون میں ایپس ون میں پاور بینک وغیرہ تم چیز تھی ون میں چارج کرت تو بی تھوڑا سنیکس لائٹ سنیکس ان حاض صبن ہینڈ بیگس مجھ تھون اچن اور سفر دعا پرزو گھر نیرن وز تو اور اچو حج ہاؤس اتھی گوڈے ساری ڈاکومنٹ چیک کر ویزا چیک کر ویزس متعلق کر عرض کہ یتھے تھی ویزا ڈاؤن لوڈ گھسے ات چیک کر ات مجھ کھانا غلطی وی کیا وزن 70% ویزن اخ کامن غلطی سو مگر غلطی کی سو گئی ات کن سات فار ایگزامپل لکھت سلیمہ ناؤ امس ویزس کھوتمت ناؤ امس ہسبنڈس ناؤ عبد الغفار امس کھوتمت ویزس ناؤ سلیمہ عبد الغفار ات میں کھانا پرابلم یہ ٹھیک یہ غلطی کیتھے کن کھانا نفر امس ناؤ عبد الجبار امس ناؤ کھوت عبد الجبار جبار ات مز یہ کھانا پرابلم یہ ٹھیک یہ گسان یہ اوکے اتھے کن بیاکھ امس ناؤ شاہد امس مولس ناؤ محمد مقبول ڈار امس کھوتمت ناؤ شاہد محمد مقبول ڈار ات مز تہ پرابلم یہ اوکے پرابلم کت منس ناؤ شاہد امس کھوتمت راہد ٹھیک امس ایس بدل گوت آر یہ پرابلم پرابلم کت من ویزس ڈیٹ غلط ویزا ڈیٹ غلط لکھت گوس آس یہ مگر الٹ مگر ڈیٹس متعلق سوچن کی ویزا یت سپوز ویزا از ویلڈ فرام 9/5/2024 یہ 9/5 گو 9 مئی کنس لکھت 5/9/2024 سہ گو سپٹمبر مگر سہ بیسکلی امیرکن نوٹیشن اگر وی کنس ڈیٹس مجھے اس پہ 5/9 تو 9/5 مسلس
سُہ مہ کھلہِ پَنٕنِس پانَس خۄشکِس سُہ گژھن حج ہاوُس یا حج ہاوُس کٮ۪ن نمبرن چھِ کیٚنٛہہ نمبر تِمن کٔرِو اطلاع مےٚ چھِ یِتھ پٲٹھۍ ڈیٹس منٛز اِشوٗ یِم آسہِ کانٛہہ اِشوٗ تِم شیرناوان سُہ یِتھٕے پٲٹھۍ ناو چہِ سپیلِنٛگ منٛز اگر کانٛہہ گڑبڑ چھُ یا ناوٕے چھُ ٹوٹل ڈِفرنٛٹ آمُت یا فوٹوگراف چھُ بدل کٲنٛسہِ ہُنٛد آمُت یِم چیٖز چھِ بٔڑۍ یا پاسپورٹ نمبر چھُ اَتھ پٮ۪ٹھ خاص طور پٲٹھۍ پاسپورٹ چھُ بیٚیِس کٲنٛسہِ ہُنٛد آمُت سُہ چھُنہٕ ویسے مُمکِن کیٚنٛہہ کیازِ تۄہہِ چھُو ڈاوُن لوڈ کوٚرمُت پاسپورٹ نمبر ما چھُ غلط تہِ تِم چیٖز چھِ نوٹِس وٕچھِنۍ اَتھ پٮ۪ٹھ ویٖزاہَس پٮ۪ٹھ یہِ ما چھِ کیٚنٛہہ پرٛابلِم تہِ پَتہٕ چھُ سُنٛد تۄہہِ حج ہاوُس والٮ۪ن وَنُن ہُہ چھُنہٕ پرٛابلِم کیٚنٛہہ کہِ اگر تۄہہِ فٔسٹ نیمَس سۭتۍ لاسٹ نیم اَٹیچ چھُ گوٚمُت لاسٹ نیمَس سۭتۍ فٔسٹ نیم اَٹیچ چھُ گوٚمُت سُہ چھُنہٕ اِشوٗ کیٚنٛہہ بَس سپیلِنٛگ ڈیٹ آف بٔرٕتھ ڈیٹ پاسپورٹ نمبر فوٹوگراف یِم چیٖز چھِ وٕچھِنۍ یِم چیٖز ما چھِ یِم چیٖز چھِ تیٚلہِ اَکھ دۄہ برونٛٹھٕے زٕ دۄہ برونٛٹھٕے حج ہاوُس گٔژھِتھ ریٚکٹِفاے کَرناوُن کٲنٛسہِ چھُ آسان حٲج صٲبَن کوٚرمُت فوٹوگراف تیُتھ کھولمُت پَنٕنِس پاسپورٹَس تہِ حج ایپلِکیشَن منٛز سُہ چھُ آسان تیُتھ پرٛون آز چھُنہٕ حٲج صٲب پَرزناونٕے چھا سُے کِنہٕ کُس چھُ ویٖزَس پٮ۪ٹھ گوٚژھ آسُن سُہ فوٹو یُس لیٹیسٹ چھُ اَمی چھُ تۄہہِ یِوان وَننہٕ پاسپورٹ گوٚژھ آسُن لیٹیسٹ حج ہاوسَس منٛز تہِ بٔرِو حج ایپلِکیشَن منٛز لیٹیسٹ فوٹوگراف وۄنۍ اگر کٲنٛسہِ حٲج صٲبَس تیُتھ کانٛہہ فوٹو چھُ یُس واریاہ پرٛون چھُ مطلب أمِس ہٮ۪کَن گَرِکۍ تہِ پَرزنٲیِتھ یہِ کُس چھُ یَتھ فوٹوَس منٛز تیٚلہِ پَزِ مہربٲنی کٔرِتھ تٔمِس حٲج صٲبَس اِمِجِیٹلی حج ہاوُس گژھُن تٔمِس چھُ وَنان مےٚ بَدلٲیِو اَتھ فوٹو تِم تُلَن تٔمِس تَتٮ۪تھ نوٚو فوٹو تِم کھالَن سُے نوٚو فوٹو تٔمِس پرٛون فوٹو کَرَن تِم تٔمِس چینٛج کیٛازِ تَتٮ۪تھ چھِ ہٮ۪کان پَتہٕ اِمِگریشَن پٮ۪ٹھ تِتھِس نَفرَس سٕنٛز پرٛابلِم گٔژھِتھ گوٚو یہِ گٔژھِتھ سورُے خیال تھٲوِتھ یہِ چھِ حج ہاوُس یِوان چیٚک کَرنہٕ یُتھُے اَکھ حٲج صٲب اَنٛدَر چھُ گژھان اَسہِ چھِ ڈاکمٮ۪نٛٹ یِوان چیٚک کَرنہٕ سٲری چیٚک یِوان پَتہٕ یِوان بیگ حٲج صٲبَس نِنہٕ سِکینِنٛگ خٲطرٕ بیگ چھُ یِوان سِکین کَرنہٕ اَتھ منٛز چھِ وٕچھان تیٖل ویٖل ما چھُ یا کانٛہہ چیٖز ما چھُ ڈینجرَس پاوَر بینٛک ما چھُ اگر کیٚنٛہہ چیٖز آسہِ تیٚلہِ یی بیگ کھُلاونہٕ بیگ بنٛد کٔرِتھ اَتھ منٛز کھٮ۪ن خۄردٕ نِیُن سامان تَتھ چھُنہٕ کانٛہہ پرٛابلِم سورُے چھُ وۄنۍ نِنہٕ مَسالہٕ وَسالہٕ ایٚوریتھِنٛگ نوٗن مَرژانٛگُن کیٚنٛہہ تہِ ٹرٛیٹرا پیک اگر دۄدٕکۍ آسان سیٖلٕڈ چھِ اَلاو کَران کُنہِ ساتہٕ چھِنہٕ اَلاو کَران بہتر گوٚو تُلُن سۭتۍ اگر رُکٲوِکھ تہٕ رُکٲوِکھ تِمَن گوٚو وَنُن مےٚ چھِ اَتھ منٛز ٹرٛیٹرا پیک اگر تِمَن نہٕ حظ حٲج صٲبِن حظ چھِنہٕ اَلاوُڈ تیٚلہِ گوٚو خۄدایَس ناو اِنالِلہ وِنالِلہ پٔرِتھ تٔتھی ترٛاوٕنۍ تِم اگر دوٚپُکھ ٹھیٖک چھُ ترٛٲیِو ویسے تہِ چھُنہٕ مےٚ سَمٕجھ تَران حٲج صٲب کیٛازِ چھُ دۄد نِوان ییٚتہِ پٮ۪ٹھ تَتہِ چھُ دۄد واریاہ اَصٕل کالٹی ہُنٛد مِلان ییٚتِکۍ پٲٹھۍ نہٕ کیٚنٛہہ ییٚتہِ چھِ آسان دۄدَس صابَن ترٛٲوِتھ اَمہِ موٗجوٗب کہِ اَسہِ گژھن میادٕ گژھن صاف تَتہِ چھُنہٕ سعودی عربہِ کٮ۪ن تیٖتیٛاہ خیال آسان سون کیٚنٛہہ تِم چھِ دِوان یِتھَے کٔنی گٲو دۄد آرِجِنَل یہِ سونٛچنہٕ کَرنہٕ وَرٲے کہِ اَتھ منٛز چھُ ڈِٹرجَنٛٹ ضروٗری رَلاوُن میادٕ چھَلنہٕ خٲطرٕ بہرحال اگر تُہۍ سُہ ڈِٹرجَنٛٹ دار دۄد چھُو یَژھان نیُن یَتھ میادٕ چھَلنٕچ پرٛاپَرٹی چھِ ایز کَمپِیٲڈ ٹُو آرِجِنَل دۄد یُس تَتہِ بَنان چھُ تہِ مَرضی تُہٕنٛز تہِ البتہ گۄڈٕ ؤنۍزیو أمِس کہِ اَتھ منٛز حظ چھُ یِتھ پٲٹھۍ دۄدٕ پیکٮ۪ٹ تہٕ پَتہٕ چھُ پَنُن قٕسمَت تِم ترٛاونا نہ ترٛاونا یِتھَے کٔنۍ تیٖلَس مُتعلِق تہِ ؤنۍزیو أمِس پی مارک تیٖل چھُنہٕ وَرٲے تَمہِ وَرٲے ہیٚکہِ نہٕ أسۍ زِنٛدٕ روٗزِتھ کِہیٖنۍ یہِ چھُ کٲشرٮ۪ن خٲطرٕ لایف لاین یہِ چھُ ہیٖموگلوبِن خٲطرٕ اِمپاٹَنٛٹ اَسہِ پی مارک تیٖل تہِ یہِ چھُنہٕ پی مارک تیٖل سعودی منٛز بَنان کیٚنٛہہ تَتہِ چھِ تَمہِ کھۄتہٕ اَصٕل تیٖل بَنان آلِو اویِل زیتوٗن اویِل حظ یہِ کوکونَٹ ڈالڈا نہ حظ کیٚنٛہہ کیٛاہ چھِ وَنان پام اویِل تَتہِ چھِ دھارا بَنان فارچوٗن بَنان سویابیٖن بَنان مگر کٲشرِس گوٚژھ آسُن صرف پی مارک پی مارک چھُ حٲج صٲب سۭتۍ تُلان تہِ اَگین تۄہہِ چھُ یِوان سُہ کَڑنہٕ لَگیج منٛز اگر وۄنۍ تۄہہِ لَگیج منٛز چھُ بہتر گوٚو تٔمِس وَنُن حٲج صٲب چھُ وَنان گۄڈٕ کَرو گۄڈٕ کھٮ۪مو کَتھٕے وٕچھو رُکاونہٕ نہ رُکاونہٕ گۄڈٕ چھُ وَنان حٲج صٲب اَتھ منٛز ما چھُ تیٖل نہ حظ نہ پَتہٕ ییٚلہِ رُکاوان چھِس دوٚپَس مےٚ نہ حظ پَیی بَچَن وَچَن ما آسٮ۪س گوٚمُت گِنٛدان ما آسٮ۪س پیوٚمُت اَتھ منٛز تہِ تَتھ چھُ خیال تھاوُن کیٛاہ چھُ کُنہِ ساتہٕ اَتہِ چھِ راتھ تہِ ٲسِکھ حج ہاوسَس منٛز کیٚنٛہہ لُکھ ترٛٲیمٕتۍ فٕلایٹ والیو یِمَن تیٖل اوس مگر پانٛژھ شےٚ ٲسِکھ رُکٲومٕتۍ تِمن اوسُکھ تیٖل کوٚڑمُت وۄنۍ چھُ پَنُن پَنُن قٕسمَت حظ یہِ بیگ یہِ تۄہہِ نِنہٕ یی سِکین کَرنہٕ دٔپِو بِہِو حظ کھٲسِو اَتھ یی ٹیگ ویگ لاگنہٕ تہِ درٛاو یہِ بیگ ہینٛڈ بیگ چھُو تۄہہِ اَتھسٕے منٛز وۄنۍ چھُو تُہۍ بِہِتھ أتھی تُہۍ چھِو پیٛاران تۄہہِ یی اَناوُس کَرُن ؤلِو حظ کھٲسِو اَسہِ حظ چھُ فٕلایٹہِ منٛز نیرُن یِیِو تُہۍ بَسہِ منٛز اِنشاء اللہ کھالنہٕ بَڑٕ اَصٕل پٲٹھۍ چھِ اَتہِ کَران بِہیو حج ہاوسَس منٛز تُہۍ اگر بوٗزمُت آسہِ اوترٕ پٮ۪ٹھ حٲج صٲبَس تِم چھِ بَڑٕ خۄش وی آی پی ٹرٛیٖٹمٮ۪نٛٹ چھِ یِوان حج صٲبَس دِنہٕ وی آی پی ٹرٛیٖٹمٮ۪نٛٹ چھُ أتی اوٚتُے تانی یوت آسان تَمہِ پَتہٕ چھِ یِم گژھان تہِ واتان چھِ اِیَرپوٹ اِیَرپوٹَس منٛز چھِ یِم پیٛاران نٮ۪مازِ رَقٕس پَران یا فرض نٮ۪ماز پَران وقتَس پٮ۪ٹھ وضوٗ وغیرہ بَناوان پیٛاران جہازَس وارٕ کار چھِ وارٕ یِم جہازَس کھَسان جہازَس کھَسنہٕ برونٛٹھ چھِ اِمپاٹَنٛٹ پَنٕنۍ ڈاکمٮ۪نٛٹ چیٚک کَرٕنۍ تۄہہِ چھا پاسپوٹ پانسٕے سۭتۍ پاسپوٹ وَرٲے ما ترٛوو اورٕ یورٕ کُنہِ جایہِ ویٖزا ما ترٛوو اورٕ یورٕ کُنہِ جایہِ یہِ پانَس سۭتۍ اوس سُہ چھا پانسٕے سۭتۍ چَپٕنۍ چھا پَنٕنہِ لٲگِتھ کِنہٕ اورٕ یورٕ چھا لٲگِتھ ایٚوری چھا ڈان پَنُن تٔمۍ سٕنٛدی کَتہِ پَرُس اوس اکھ حٲج صٲب تٔمۍ کوٚر سورُے چیٚک سُہ یہِ ڈاکمٮ۪نٛٹ اے ٹُو زَڈ چَپٕنۍ تان کٔر تہٕ بیلٹ تہِ کوٚر چیٚک
پتہ کھوت جہازس وی دن ٹیک آف جہاز خطرہ تیار ہے دپان مے کت مسز مسز کت گئی ہے مسز کت گئی اوڑ گنٹ دون گنٹس گو جہاز بیس منٹس مسز کتس گئی بہت مسز کت گئی مے سس بہت پتہ کوئی کھین بہرحال ہر کھانا چیز پن چیک کر سوری ایوری تھنگ ہینڈ بیگ تلان مے ست ہینڈ بیگ پکن پانس سہ تھو جہاز اٹینڈنٹ پہ کن تھون یاد یہ کتھ تھو کہ وسنے وز اکثر مشید کتھ اس بیگ تھوت مگر فارغ گھت گھن فارغ گھت مطلب گو گڈ واش روم گھن زیادہ نی یڑ برن گڈے کی اگر کھان ڈائبٹک تمس اگر انسولن سہ تھو انسولن کولر پیک اس آسان آئس پیک ہے سی پانس ست جہازس مز کھال سہ سہ مین لگس مجھے انسولن کی انسولن پکنائے سہ پانس ست اتھے کن اگر کسی بی پی مشین سہ تھو ہینڈ بیگس مجھے اتھے کن اگر کسی انسولن چیکنگ مشین سہ تھو ہینڈ بیگس مجھے ویل چیئر اگر تھی پانس ست نین ویل چیئر بن تو مین لگیجس مز پیک کر تیزو کور نمبر لکھ بہتر گو میون مشور دینے والے بننا چاہیے لینے والے نہیں تہ مزن کی لک رت دینے والے اچھے ویل چیئر ہن انتہائی ضرورت لگان ہرمس مز اتر ویل چیئر مگر ہر حج سیزنس مزان ویل چیئر تیزا اخن حجس مز تیزہ ضرورت لگان اگر تہ مزے ویل چیئر پانس ضرورت تین امہ نیت کہ بہ تراوی ہرمس مز ایز اے تحفہ ایز اے ہدیہ صدقہ جاریہ پنہ طرف پنہ مل سند طرف بزرگ سند طرف میون مشور نیو اخ ویل چیئر اتھے کن نیو اخ بس تور تر خطر فولڈیبل ویل چیئر یہ ثواب چاہے یہ تہ پانس ضرورت لگہ تین اتھے کن چھس بہ ریکویسٹ کران حاج صبن کہ میو تلو پانس ست سود سیود میو یعنی سپوز ٹونٹ کلو زلو ست ٹونٹ اخ زلو پانچ کلو دہ اگر تہ گنجائش بیگس مز مین لگیجس مز پانچ شی کلو ٹونٹ تل ست تک بگر اصل کوالٹی ہند ٹونٹ یہ ثواب ونان دینے والا بنی لینے والا مت بنی دل تھو بوڑھ تھی سوچو اس ویل چیئر تھی تک ترو پہ حج تک پہ کر سہولت گھر تم اللہ تعالیٰ وچان اگر تم کر دعہ خر تو کر اگر نا اللہ تعالیٰ زانا تہ کرو تم سہولت تھی وچو سہ کتا بوڑھ ثواب آپ تہ خطر یہ کچھ تم محنت کرو تیوہ ثواب ہوں زینت امی موجود ثواب دورن اکس مومنس اکس مسلمانس سبقت کرن ثوابن مز حاصل یعنی مسلمانس منع کہ اس کیا کرو مان مان مگر مان مان کر جائز تو بیس قرآنس مز آمت کہ مان مان کر خیرات رترن مز رترس مز ضروری اکس مسلمانس مان مان کر بیس بہ کر زیادہ رت بہ کر زیادہ بہ ٹھانڈ زیادہ موقع رتر کرن رت چیز مہربانی کر تھوڑا بہت تھو دل بوڑھ اس پہ سن خطر مطلب دہن روپین ہند چیز آن سن خطر لچھس روپیس انان تمہیں بدل چیز اہس ڈرائی فروٹ دین سہ شوبہ اہس سیود قبل مز تنان خاندرن پہ پانچن پانچن ہتن ہند گتو ڈبہ یت ویلیو زا سیکنڈ بس دون سیکنڈن تک تم سن تمہیں مز کاجو پیت اخ تلان تمہیں پہ ثنان سہ درت پانچن ہتن ہند ڈبہ تمہیں وز چھ سہ پانچ ہت گبان یم وز اگر بہ ون کہ تھی تلو حاج صاحب کھانا چیز تھی تک ترو امی حاج صاحب سن اتھ شی ساس روپیے یت لائق ہو کت ٹور لچھ روپیے خرچے امہ خطرہ کر تھوڑا بہت سام ہند پنس پانس کہ بہ کیا کران تہ بہتر کیا روز میان خطر اخرتس خطر اللہ تعالیٰ یسن روز دین توفیق تی بن اخرتس مز یہ سانہ خطر بہتر گھر تمے عمل گوس انسان کر بہرحال جہازس مز بہو تھی ہینڈ بیگ سوری ہے سیٹ پن رٹ اللہ تعالیٰ سن ناو ہے اتو تھی سنیکس تہ دن میون مشور اگر نا بچہ لجم تم سنیک تھو تلو تھو ہینڈ بیگس مز بند اگر تھی واریاہ بچ لجم تیل گو کم ایئر پلین واش روم مہ گھو زیادہ استعمال کرنے اوبیسلی پی ضرورت تیل کرو استعمال سہ واش روم لکوٹ پیوت اخ تر مجھ انگلش کموڈ آسان تر مجھ واریہ پی انگلش کموڈ کت پہ یوز کر اگر تہندس گھر مجھ بزرگ تمہس پی انگلش کموڈ کت پہ استعمال کر مہربانی کر ہن سہ تک تمس یہ تک وز وز انگلش کموڈ بوزن تمہن سے بچار سا پی تم پہ ایئر پلینس مجھ پتھر بہان بون کموڈس پہ کت بہان پتھر تمہن بوزن پیشاب کت کرو کرو کران کیا پی چھکنا تم باسان شاید پتھر کرن تم پہ پتھرس پہ کران بوڑ پیشاب پیور لکٹ پیشاب دشوے پہ سہ سوری گھان موکر پہ سرسے جہاز مشک جہاز ثنا سہ سوری بند کر پہ سہ تہر تی کران پتھر سہ آب وسان پہ جہازس گیلری مز سارے کھورن واتان پہ تم اللہ تعالیٰ کرنے تک پہ تار آسان سرکٹری آسان تک نار تک اگر نا
رحم کر اللہ تعالیٰ پہ جہاز مجھ سہ سسٹم تک سن ہچنو کت پہ استعمال کرن تک پہ بہن آ کرسی ہند پہ فارغ گئی ات نور یعنی نر آم سی تحرت ہیکو کر کاکد یعنی ٹشو پیپر اس وچمت اس ٹشو رول سی تحرت کرن چھن گنہ یہ ثواب انفیکٹ سنت یعنی کن آب ات پہ سنت اتھے پہ بی چیز یعنی میژ یا لکر یا تھی حسابس مس ونو تیل کپر یا کاکد یا کپر یہ سنت ام سکان استنجا کر لکٹ بوڑ دشوے ات سہ آب نہ ات مز یہ شرط دینس مز آمت تھونے کی ات پہ آب وضوس خطر آب ضروری وضو ہک آب ور گھت کھین مگر استنجا ہک آب ور گھت اگر آب آضو تیمم تیل اجازت تیل آب آگر استنجا آب ور اجازت اگر آب آرحالی کرو زیوٹ مقصد ون مقصد باتھ روم کرو موکر کی باتھ رومس مزہ ٹشو پیپر یوز ٹشو پیپر تلو سہ ترزیو کموڈس مز واپس کموڈس دبو بٹن سہ ٹھہ واپس سہ تر ادر بن فلش ٹینکی من تک لکٹ واش بیسن آسان رائٹس تک واش بیسن پہ وضو یہ کرنے کی تک بیس بلاک اکثر گھان بلاک حسب تک مجھ ٹشو ترا کتان ترا تک گھان بلاک تک وضو حساب کرنے کی امی اگر نماز ٹائم ووت جہازس مز پکان گوڈ خیال تھون کہ نماز ٹائم کر وات مانتو تھی تہ مغرب ٹائم گھنس تیار ون مغربس اوڑ گنٹ تہ درائے فلائٹ ون فلائٹ پکنی پکنی وس گجرات گجرات تہ پی مغرب کر مغرب تہ تھوڑا سل یا تھوڑا لیٹ تھی تمی حساب ایڈجسٹ کرو اگر نا انداز تیل گو ہر کھانا نماز اخ گنٹ لیٹ پڑ ہر کھانا نماز پڑ اخ گنٹ لیٹ مغرب اگر یہ ٹائم ساڑھ سات بجے ساڑھ ٲٹھ بجے پڑ یہ بیٹر گو بکاز تہ فلائٹ اکنی پکان اور کن ون شام گھسن یہ ممکن یور کن تھی پکان ات ساڑھ شیے بجن یہ بجے عید ساڑھ شیے مگر ات بجن ات ساڑھ شیے بج ات شام گا یا ساڑھ ست بج ات شام گا مگر تھی درائیو ات ست بج مگر یور کن تھی پکان ون ست تہ بجن یتنس ونکس جہاز بہرحال امی گھس ہر کھانا نماز اخ گنٹہ کھنڈ لیٹے پڑھنے اگر نا وضو بہتر گو ٹولی دج اخ تلن ست تک گرد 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 سی صاف پاک گرد مز سی لوتھ کرن تک سہ تھون اکس لفافس مز پہ اگر نا آب حساب باسو وضو حساب باسو اس نی باس کی سہ مشکل تک باس جہاز مز وضو کر سسٹم تیل کرو تھی پہ تیمم امام صبس نش ہچو یہ تیمم کت پہ کرو تیمم کرو پنس سیٹ پہ تمی گرد رومال سی کرو پہ پھر نماز پن سیٹن پہ قصر کرت قصر گو اگر تہ عشا پڑھنے یہ ٹور رقص تہ مگر زی پڑھنے اگر تہ فجر سے یہ برابر زہ پڑھنے ظہر اگر ٹور سے پڑھنے زی عصر اگر ٹور سے پڑھنے ز مغرب اگر ترے سے پڑھنے ترے فجر تہ مغرب برابر برابر پڑھنے فجر سے زی پڑھنے مغرب ترے ترے پڑھنے باقی ٹون ٹون ہاف کر قصرس مجھ فجر ہاف سنت معاف فجر ہاف سنت معاف مگر وتر پڑو فجر سنت تہ پڑو نماز کرو نا زہنی تہ زہنی قزا نماز جہاز مز حصب گوڈنک گناہ کران اتنی من شیطان کرنا حصب دن شاید کھوت بہت جہاز ون چھ میں نماز پڑھن کی نماز مینڈیٹری ون کت کر وضو ون کت کر استنجا ون کر آرام بہت نہ ون کرو قزا پہ تور وت کی پہ نہ قزا چھ کر نماز پڑھنے پنس وقتس پہ وضو سسٹم چھ کی تیل کھو تیمم حساب پانے تھو ہینڈ بیگس مجھ گوڈے ستھ تیمم سسٹم گو کر ات پہ نی ٹھیک چھا واتا اس انشاء اللہ رحمان کر فلائٹ گوڈ لینڈ فجائرہ ایئرپورٹ مزس اخ ایئرپورٹ پیوان تک تھوڑا ٹائمس لینڈ کر گنٹس کھنڈس اڈس گنٹس کھنڈس تک بہتی روزان تمہیں پہ بی وتان فلائٹ گسان مدینہ شریف یا اس پہ وچ آز کی فلائٹ گسان گوڈ جدہ ہاں اس پہ آز گئی اخ فلائٹ سو گئی جدہ جدس مجھ وسان ات پہ حصب کھالنے بس بس مجھے تم مدینہ نین یہ زیوٹ سفر جدہ پہ مدینہ ات لگان قریب قریب ٹھ گنٹہ نو گنٹہ دہ گنٹہ اگر بس سفر گو اگر ٹرین سفر گو تیل لگان گنٹہ ڈائے ترے تم شاید تم ٹرین کن بس واللہ عالم مجھے پائے کی شاید بسی مگر یہ حج سٹیٹ حج کمیٹی اسپائس جیٹس ووت نا بس چلو نی ٹرین دیو اللہ تعالیٰ یسن تم دن ٹرین بہتر گو تی ٹھ دہ گنٹہ سہ سفر مگر یہ سارے خطر کی یہ آز گوت تم حصبن تھی بروٹ انفارم کر حج ہاؤس مز ات پہ دلیل میکسمم حصب گئی مدینہ سیودی تھی گھو ان شاء اللہ مدینہ سیودی
مدیٖنس منٛز ایرپوٹس پٮ۪ٹھ کٔرِو تُہۍ لینڈ, اتنس چھِ لٲنہِ منٛز کھڑا روزان, اتہِ ہسا گژھان اِمِگریشن. اِمِگریشن پٮ۪ٹھ چھُو تۄہہِ اَمہِ پتہٕ نیبرٕ کِنۍ آسان پیاران, تۄہہِ چھِو دپان حاجی صاحب چلو بس مےٚ. تُہۍ چھِو گژھان بسہِ منٛز, بسہِ منٛز چھِو تُہۍ کھسان کھسان, تُہۍ چھِو واتان, تُہۍ چھِو یِوان گۄڈٕ ہوٹلس نیبرٕ کِنۍ واریاہس کالس پیارناونہٕ. تُہنٛز بس چھِ گۄڈٕ نژان آسان ہوٹلن منٛز, پتہٕ چھِ فاینلی سۄ أکِس ہوٹلس نِش واتان, تتنس چھِو تُہۍ واریاہس کالس تھاوان نیبرٕ کِنۍ بسہِ منٛز ہوٹلس منٛز کھڑا. تیٖتِس کالس چھِ تِم أنٛدرٕ مشورٕ کران, یہِ چھا تِمے حٲج, ہوٹل چھا یِہوے, کۭتیاہ حٲج چھِ, ییٚتہِ کۭتیاہ چھِ ترٛاوٕنۍ, ہُتہِ کۭتیاہ چھِ ترٛاوٕنۍ. کیٚنٛہہ حٲج چھِ یِوان أکِس ہوٹلس منٛز ترٛاونہٕ, کیٚنٛہہ حٲج چھِ یِوان بیٚکِس ہوٹلس منٛز ترٛاونہٕ. بہرحال یُتھُے حٲج صٲب ہوٹلس منٛز وسان چھُ, أمِس چھُ ٹوٹلی ڈِفرنٹ حِساب یِوان بوزنہٕ. گۄڈٕنِچ ایٚکٕسپیٚکٹیشن چھِ أمِس أتھی گژھان بریک. أمِس چھِ آسان پاے مےٚ وَسان اَتہِ, مےٚ آسان للمت لاے, پوش چھِنہٕ مےٚ چھکنہٕ, یِتھ پٲٹھۍ بہٕ ٹی وی یَس پٮ۪ٹھ چھُس وٕچھان, پَتہٕ آسہِ تَتھ حبشی, سُہ آسہِ ڈپھ ہیٚتھ, سُہ آسہِ وَنان تلال کیٛاہ تھام, پَتہٕ آسہِ سُہ گیٚوان, پَتہٕ آسہِ بیاکھ تٔمِس پوشہِ مالہٕ چھکان, حٲج صٲب آسہِ پَتہٕ سیٖنا تان کیٚنٛہہ پَکان. تہٕ یُتھُے سُہ اور وَسان چھُ, اَتہِ چھُ آسان ہا ہا کار. کیٛاہ ہا ہا کار چھُ آسان؟ اَتہِ چھِ آسان کاونٹرس پٮ۪ٹھ نَفر تیمر, تِم چھِ آسان وَنان حاجی صاحب روٗم لِلو روٗم لِلو. حٲج صٲب چھِ آسان أمِس کَلَس پٮ۪ٹھ کھٔتۍ مٕتۍ. یہِ کیاہ مَسلہٕ کیاہ چھُ آسان؟ مَسلہٕ چھُ آسان مدیٖنہ شریٖفَس منٛز چھُنہٕ روٗم فری الاٹ آسان کیٚنٛہہ. یعنی اَتہِ چھِ یُتھُے تُہۍ ہوٹلَس منٛز واتان چھِ, اَتہِ چھِ ہوٹل وٲلِس پرٛژھان اَمی ساتہٕ, وَن حظ ژےٚ کَتہِ کَتہِ روٗم منٛز درٛایہِ لُکھ. تِم چھِ وٕچھان اَمی ساتہٕ, مےٚ حظ گٔے کیٛاہ یہِ روٗم حظ گوٚو مےٚ وٕنی خٲلی, وٕنی حظ درٛایہِ منٛز لُکھ. اچھا دِیِو حظ یہِ اَلاٹ. ہُتہِ حظ چھِ آلو گژھان, وَلہٕ حظ روٗم اَکھ حظ چھِ, اَتھ حظ چھِ سَتھ حٲج, ؤلِو حظ سَتھ حٲج, اَتھ چھُنہٕ کانٛہہ وٲنی. کُس بیٚیہِ اَہن حظ کُس حٲج صٲب گژھِ کہِ بہٕ گژھٕ باقین شیٚن نَفرن سۭتۍ چھُ مےٚ روٗم شِیر کَرُن. حٲج چھِ وَنان ترٛےٚ, سُہ چھُ وَنان تیٖن والا روٗم. سٲری چھِ دوران, ہے نہ مُجھے دِدو. ہُم چھِ وَنان لاین بَنایے حٲج صٲب, لاین بَنایے, ہم سب کو مِلے گا روٗم. وۄنۍ چھِنا بَناوان لاین. آ جواب کِتنا روٗم؟ تیٖن کا روٗم, نیوٗ أمۍ تیٖن کا روٗم. آ جواب کِتنا روٗم؟ چار کا روٗم, اَمہِ برونٛٹھ چار کا روٗم. پٔتھۍ کِنۍ یِم حٲج صٲب چھِ تِم چھِ وَنان ہے اَکھ چھِ أسۍ لاینہِ منٛز, ہُمو نی روٗمٕے, اَتے بَچہِ نہٕ کِہیٖنۍ. تِم چھِ لاین واین ترٛاوان, ہے مُجھے دِدو, اِدھرس کو چھوڑو, مُجھے دِدو. وجہ چھُ یہِ گژھان, یَتھ چیٖزَس لَگٕنۍ چھِ آسان 15 مِنٹ, تَتھ چیٖزَس چھِ لَگان 6 گٲنٛٹہٕ 7 گٲنٛٹہٕ. اَتہِ چھِ آسان کرٛٮ۪کہٕ ناد گژھان, گرا چھِ ٹوپی یِوان ہُپٲرۍ لَگاونہٕ, گرا چھِ شور, گرا چھِ أڑۍ حٲج ٹیبلَن پٮ۪ٹھ کھسان, گٔڑۍ حظ چھِ نارٕ دِوان. یہِ چھُ عجیٖب و غریٖب منظر گژھان, حالانکہِ یہِ چھُنہٕ مَسلَے کانٛہہ. صبر چھُ کَرُن, کاپریشن چھِ کَرٕنۍ, کاڈنیشن چھِ کَرٕنۍ. وۄنۍ کیاہ مَسلہٕ گوٚو اگر کٲنٛسہِ ساتن ہُنٛد روٗم مِلیو, کٲنٛسہِ مِلیو شیٚن, وۄنۍ کیاہ چھُ تیوٗتاہ گۄنٲنۍ؟ یہِ چھُ اوکے, حٲج چھُ مدیٖنہ شریٖف, 8 دۄہ چھِ اَتہِ گُزارٕنۍ, فٔسٹ کٕلاس ہوٹل چھِ. یِم چھِ یِہُس چھُ الحمدُاللہ یِمو ووٚنمُت کہِ سٲری حٲج گژھن مرکزیس منٛز ایٚڈجسٹ. مرکزیا مطلب گوٚو یُس مسجِد شریٖفس بِلکُل نزدیٖک ایریا چھُ آسان, دوٗر چھُنہٕ آسان کیٚنٛہہ. یِم چھِ آسان 5-star hotels, 4-star hotels سٲری. یِمن چھِ آسان اٹیچ واش روٗم, اے سی, فرج, یہِ چھُ آسان طوٗفان ہیوٗ ہوٹل, لِفٹ. کُنہِ کُنہِ چھِ آسان تھوڑا پرابلِم تہِ, مگر اوٚور آل چھِ آسان یِم اَصٕل ہوٹل. تۄہہِ ما چھِ پاے ایٚکچُؤلی کیاہ آسہِ آسان مدیٖنہ شریٖفس منٛز ہوٹل؟ یِم بِلال مارکیٹس کُن ٲسۍ آسان, تِم ٲسۍ برابر آسان, پَرُس تہِ ٲسۍ تِم واریاہن, تِم ٲسۍ برابر آسان حظ یِتھ پٲٹھۍ پرانہِ دِلہِ چھِنہ تِم 700 رۄپیَن یُس نایٹس کَمرٕ چھُ مِلان, برابر تِتھی. أکِس پٮ۪ٹھ ٲس أکِس کَمرَس اوس 15-15 نَفر آسان, 17-17 نَفر آسان. آز چھُنہٕ تہِ کیٚنٛہہ الحمدُاللہ, آز چھِ مرکزس منٛزٕے واریاہ کَمفٲٹیبٕل ہوٹل, آرام دایک ہوٹل. تہٕ بیٚیہِ چھِ أکِس حٲج صٲبَس سونٛچُن, بہٕ چھُس یہِ آمد نبی صلی اللہ علیہ وسلم سٕنٛدِس شہرس منٛز, یہِ چھُ برکتُک شہر, اَتھ چھُ قدم قدم پے رحمت. مےٚ چھِنہٕ پاے ییٚتنَس میٲنۍ قدم چھِ وٕنکیٚس اَتنَس مہ آسان اَکہِ دۄہ پاے مُبارک نبی صلی اللہ علیہ وسلم سٕنٛدۍ پیٚمٕتۍ یا تِہنٛدِ گُرۍ سٕنٛدۍ پیٚمٕتۍ. یہِ چھُ تیوٗتاہ یِم وٕنکیٚس آسان تَتنَس, یِم آسان زانان یہِ کوٗتاہ سکوٗنُک شہر چھُ, کوٗتاہ رحمتُک شہر چھُ, کوٗتاہ اَصٕل شہر چھُ, اَتھ منٛز کوٗتاہ سکوٗن چھُ. اَتہِ لَڑایہِ کَرنہِ چھُنہٕ شوٗبان کیٚنٛہہ. اَتہِ چھُ اِنسانَس مقصد سونٛچُن, ہے یِم مےٚ 8 دۄہ چھِ یِم چھِ غنیٖمت, بہٕ کَرٕ کوٗشِش بہٕ اَژٕے نہٕ ہوٹَل, ہوٹل گوٚو یِمنٕے مُبارک یِمن چھُ, بہٕ بیٚہمہٕ مسجِد منٛزٕے, تِکیازِ مےٚ چھےٚ نہٕ اَتہِ کُکِنگ تہِ الاوُڈ وۄنۍ کِہینۍ. وۄنۍ آز تہِ کَتھ خٲطرٕ اَژٕ, اہن حظ کَتھ خٲطرٕ اَژٕ, شۄنٛگُن چھُم زیادٕ کھۄتہٕ زیادٕ چھُم شۄنٛگُن. گۄڈٕ کَرٕ بہٕ سُہ تہِ کوٗشِش, بہٕ آسہٕ شۄنٛگان مسجِد منٛزٕے, راتَس آسہٕ بیٚہوان شَبَس, دۄہلہِ آسہٕ شۄنٛگان أتی, قایلہٕ اللہ آسہٕ کران بہٕ فجر نٮ۪ماز پٔرِتھ, آسہٕ قۄرآن شریٖف پَران, پَتہٕ آسہٕ شےٚ ترٛاوان أتی لَر, ییٖتِس کالَس ظہر نٮ۪ماز آسہٕ گژھان, ظہر نٮ۪ماز تانۍ آسہٕ شۄنٛگان, ظہر نٮ۪ماز پَرٕ, ظہر نٮ۪ماز پَتہٕ شۄنٛگہٕ بیٚیہِ مسجِد منٛز, بیٚیہِ کَرٕ عبادت, ظہر نٮ۪ماز پَتہٕ گژھِ شام, عصر, عصر نٮ۪ماز پَتہٕ گژھٕ اورٕ یورٕ دِمہٕ نظر, واک کَرٕ, قۄرآن شریٖف پَرٕ, مغرب گژھِ, مغرب پَتہٕ گٔے عِشاء, عِشاء پَتہٕ گژھِ نٮ۪برٕ کَنۍ کھٮ۪مہٕ بَتہٕ وَتہٕ کُنہِ جایہِ,
یِم بیٚیہِ مسجِد منٛز پر تحجُد پر نوافِل کر راتَس شب تہٕ کُس پیٚیہِ فجر بہٕ کرٕ یِہوے سِسٹم شروٗع مےٚ کَتھ چھُ گژھُن ہوٹلَس منٛز ہے گژھُن تہٕ کرُن کیاہ چھُ مےٚ تَتہِ منٛزٕ منٛزٕ دِمو ہوٹلَس نظر کیٚنٛہہ نوٹِس ما چھِ درٛامٕژ کیٚنٛہہ اِنفارمیشن ما چھِ کیٚنٛہہ مسلہٕ ما چھِ منٛزٕ دِمو روٗمَس پٮ۪ٹھ نظر کرُن کیاہ چھُ مےٚ روٗمَس منٛز یوٗتاہ رحمتُک جاے تۄہہِ چھا پَتہ یِم یُس وٕنکیٚس مسجِد نبوی چھِ یہِ ٲس تُہۍ ییٚلہِ گٔژھِو اِنشاء اللہ رحمان تُہۍ وٕچھو یۄس پرٲنۍ مسجِد نبوی چھِ سۄ چھِ برٛونٛہمِس سایڈَس حظ قبلہٕ سایڈَس سۄ چھِ پرٲنۍ سۄ چھِ لۄکٕٹ یُس آز مسجِد نبوی چھِ سۄ چھِ بٔڑ مسجِد نبوی پَتھ کُن واریاہ بٔڑ 70 ؤری 80 ؤری برونٛٹھ چلو 100 ؤری برونٛٹھ ٲس فُل مدیٖنہ یِہوے مسجِد شریٖف بَس یُس مسجِد شریٖف وٕنکیٚس یَتھ گیٹ چھُ اَتیتھ ٲس مدیٖنہ شریٖفُک کَلاے یَتھ أسۍ یِتھ پٲٹھۍ مخدوٗم صٲبَس أنٛدۍ أنٛدۍ کَلاے چھِ دیوار یِتھٕے کٔنۍ ٲس مدیٖنہ شریٖفَس تہِ أنٛدۍ أنٛدۍ دیوار فُل شہرَس سُہ کوٗتاہ بوٚڑ اوس سُہ اوس تیُتُے بوٚڑ یوٗتاہ آز یُس لیٹیسٹ مسجِد شریٖفَس نٔو مسجِد شریٖف چھِ ییٖژاہ بٔڑ سۄ چھےٚ تیُتُے اوس مدیٖنہ شریٖفُک شہر سورُے شہرَس فُل شہر اے ٹُو زَڈ اوس تیُتُے یوٗتاہ آز مسجِد نبوی چھُ یُس حظ مسجِد نبوی ییٚتٮ۪تھ تُہُنٛد ہوٹَل چھُ وٕنکیٚس آسان سُہ اوس مسجِد نبوی نٮ۪بر ایریا سُہ اوس پہاڑ ایریا ایٚکچُوَل ایریا اوس مسجِد نبوی اَندَر تۄہہِ یی اَمہِ سۭتۍ خیال سَمجھنٕچ کَتھ یُس جنٛگہِ خندقُک پہاڑ چھُ سُہ چھُ بِلکُل مسجِد نبوی سۭتۍ تُہۍ ہیٚکِو سُہ وِزِبلی وٕچھِتھ تہِ ییٚتہِ پَکان ٲسِو جنٛگہِ خندقُک پہاڑ جنٛگہِ خندقُک پہاڑ چھُ کِتابَن منٛز سُہ ہسا اوس مدیٖنہ نٮ۪بر سُہ چھُنہٕ اگر آز بوٗزِ نہ کانٛہہ جنٛگہِ خندق چھُ مدیٖنہ نٮ۪بر سُہ وَنہِ کَتہِ چھُ مدیٖنہ نٮ۪بر ییٚتہِ چھُ بِلکُل مدیٖنَس منٛز یِم ڈاوُن ٹاوُن وغیرہ زانان آسان کانٛہہ آسہِ مٲنۍ تو تُہۍ کیاہ وَنو اَتھ حظ مخدوٗم صٲبنہِ روزان تہِ مخدوٗم صٲبنہِ روز یا مخدوٗم صٲب نہٕ کیٚنٛہہ مخدوٗم صٲب گوٚو زیادٕ وۄنۍ کانٛہہ چھُ مٲنۍ تو تُہۍ گوجوار روزان یا حولہٕ روزان تٔمِس وَنو حولُک پہاڑ یہِ چھا حولَس منٛز یِوان ہاری پَروَس وۄنۍ اَہن حظ یہِ چھُ حولَس سۭتۍ یِوان مگر تَمہِ زَمانہٕ اوس یہِ یُتُے دوٗر چھُ مدیٖنہ یوٗتاہ حول پٮ۪ٹھ دوٗر چھُ مِرزا کٔمِل چوک پٮ۪ٹھ یوٗتاہ دوٗر پہاڑ چھُ تیُتُے دوٗر چھُ مدیٖنہ پٮ۪ٹھُک پہاڑ تَمہِ کھۄتہٕ تہِ نزدیٖکِن پٮ۪ٹھ مگر مدیٖنہ اوس تیوٗتاہ لۄکُٹ کہِ سُہ اوس نہٕ تَتھ منٛز یِوٲنی یعنی اَمیُک کہنے کا غرض میرا مطلب یہِ کہنے کا ہے ییٚتہِ نَس تُہۍ مسجِد نبوی منٛز وٕنکیٚس بِہِو اَتہِ نَس اوس کٲنٛسہِ نَتہٕ کٲنٛسہِ صاحب صٲبُن گرٕ کٲنٛسہِ نَتہٕ کٲنٛسہِ صاحب صٲبُن گرٕ اوس اَتہِ نَس 100%. تُہُنٛد ییٚتہِ نَس ہوٹل چھُ اَتیتھ اوس نہٕ کٲنٛسہِ ہُنٛد گرٕ یہِ ٲس جاے سِمپٕل نٮ۪بر کُن وۄنۍ چھُنہ بہتر تَتہِ نَس روزُن ییٚتہِ نَس صاحب صٲب ٲسۍ نٮ۪ماز پَران روزان اَتھ مسجِد منٛز چھِ اکھ نٮ۪ماز ساسَس نٮ۪مازَس برابر یعنی اگر بہٕ اکھ نفل نٮ۪ماز اَتہِ پَرٕ سۄ گٔے ساسَس نفلَس برابر تُہۍ وٕچھِو تِم کۭتیاہ ؤری گٔے تِم گٔے قریٖب 3-3 گٔے 6-3 گٔے 9 3 ؤری 3 ؤری عبادت گٔے مطلب اکھ نفل اکھ تحجُد گٔے 3 ؤرۍ تحجُدن برابر اگر تُہۍ وۄنۍ 8 دۄہ چھِ وَتہِ گٔے اگر تُہۍ اَکٕے رٮ۪کاس پٔرِو پٔر ڈے 3×8 گٔے 24 24 ؤرۍ ہُنٛد ثواب آو تۄہہِ 8 دۄہَن منٛز ذِکر اذکار روزدار روزُن دروٗد شریٖف پَرُن اعتِکاف کَرُن اعتِکافٕے تُہۍ ژٔٹۍ تُہۍ ٲسِو اعتِکافسٕے منٛز اَتہِ دِوو اعتِکاف نِتھ مَتہٕ نِکلو مسجِد سۭتۍ گٔژھِو مسجِد پٮ۪ٹھ فجرِ پَتہٕ نیٖرِو گٔژھِو زِیارتَن پٮ۪ٹھ اورٕ یور مگر گژھُن ہے چھُ ہوٹل کَتھ خٲطرٕ چھُ گژھُن بہرحال یہِ ووٚن مےٚ اَمہِ موٗجوٗب کہِ ہوٹلَن منٛز چھِ روٗمَن پٮ۪ٹھ واریاہ لَڑایہِ گژھان یہِ چھُ ٹیمپرٔری تُہُنٛد تہِ آسان مَکَس منٛزٕے گژھِ لَڑٲے تہِ ٹھیٖک چھُ کیٛازِ مَکَس منٛز چھُ واریاہ ٹایم بِہُن روٗمَس منٛز تَتہِ چھِ مجبوٗری مگر مدیٖنہ شریٖفَس منٛز گٔژھ نہٕ لَڑٲے آسٕنۍ روٗمَس پٮ۪ٹھ کِہیٖنۍ کیٛازِ اَسہِ چھُنہٕ بِہُنٕے روٗمَس منٛز اَسہِ چھُنہٕ مقصدٕے کیٚنٛہہ روٗمَس پٮ۪ٹھ لَڑٲے کَرنُک یُتھ میلہِ الحمدُاللہ رب العالمین سبحان اللہ روٗم روٚٹ بیٚڈ ہن پَنُن رٔٹ اَتھ گۄڈٕ پَردٕ أنٛدۍ أنٛدۍ اگر تۄہہِ بیٚہنُک اِرادٕ چھُ اگر نہٕ تہِ نیٖرِو لیڈیٖز ٲسۍ تَن یا جَنٹٕس ٲسِن ؤتھۍ تہٕ خۄدایَس حوال درٛاے یہِ چھُ گۄڈنیُک مَسلہٕ گژھان دٔیِم مَسلہٕ چھُ اَتٮ۪تھ گژھان حٲج صٲبَس یہِ چھُ ژھانٛڈان چلو گوٚو نہ أمِس روٗمٕے اٮ۪لاٹ وۄنۍ چھُ ژھانٛڈان یہِ بیگ کَتہِ بیگٕے چھُنہٕ اَتہِ ہینٛڈ بیگ چھُ أمِس پانَس سۭتۍ ہُہ مین لَگیج چھُنہٕ اَتھِ یِوان یہِ اَتھ تہِ چھُ شاٹَس منٛز عرض میون أکِس دۄن دۄہَن چھُنہٕ یہِ مین لَگیج یِوان اَتھِ حظ کِہیٖنۍ یِمَن مےٚ گۄڈٕ سٹاٹَس تہِ أکِس دۄہَس یا دۄن دۄہَن چھُنہٕ یہِ مین لَگیج یُس تُہُنٛد مین لَگیج چھُ یہِ چھُ گژھان اورٕ یورٕ مِس پٕلیس ہُتھ ہوٹلَس منٛز یَتھ ہوٹلَس منٛز اَتھ چھُنہٕ بامبرُن کیٚنٛہہ گۄڈَے چھُ پَنٕنِس ہینٛڈ لَگیج منٛز سُہ سورُے سامان تھاوُن یُس تہِ ضروٗری چھُ یہِ گژھِ اَتھ گژھِ یِم چیٖز سو ڈونٛٹ ؤری اٮ۪باوُٹ دیٹ یہِ ہوگا اَتھ پٮ۪ٹھ مہ گٔژھِو پریشان مہربٲنی کٔرِتھ تھوڑا بہت لٔگِو سٕماٹ سٕماٹ لاگُن مطلب گوٚو سوٗنٛچِو گۄڈَے کہِ میٛانہِ فٕلایٹہِ ہِنٛدۍ حٲج کوٚت کوٚت گٔے چوٗنٛکہِ أسۍ چھِ گرُپَس منٛز روزان ترٛاوان سَپوز آز تہِ اوس مےٚ ترٛوومُت کہِ فٕلایٹہِ ہِنٛدۍ حٲج ہَسا چھِ یَتھ دۄن ہوٹلَن منٛز سَپوز تۄہہِ چھِ پَے دۄن ہوٹلَن منٛز چھِ میٛانہِ فٕلایٹہِ ہِنٛدۍ حٲج تُہۍ کٔرِو کٲم تُہۍ گۄڈٕ دِیِو پنٛنِس ہوٹلَس نظر پَگاہ چھُنہٕ یورٕے گژھنہٕ وٕنی نہٕ کیٚنٛہہ گۄڈٕ دِیِو سارنٕے فٕلورَن نظر ہیٚرِ پٮ۪ٹھ بۄن سارنٕے کوچَن منٛز اَتھ چھِ کوچہِ بَنٲوِتھ لۄکٕٹۍ لۄکٕٹۍ دٔچھِنۍ کھووٕرۍ سارنٕے کوچَن منٛز دِیِو نظر دِژوٕ تَمہِ پَتہٕ گٔژھِو
تتھ بیٚکِس ہوٹلس منٛز یُس تۄہہِ پاے چھِ بیاکھ ہوٹل کُس چھُ تتہِ دِیو ہیٚرِ بۄن نظر تِمنٕے دۄن جاین آسہِ تُہُنٛد اگر نہٕ وۄنۍ أکِس دۄہس منٛز دۄن دۄہن منٛز تُہُنٛد لگیج آو تیٚلہِ چھُ آسان حج کمیٹی ہُنٛد آفِس انڈین حج آفِس تور گٔے تتہِ گٔے تِمن دوٚپ مےٚ حظ چھُنہٕ بیگ یِوان اتھِ تِمن کوٚر فون تِم یِن تِم کرن تۄہہِ ہیلپ بیگ لوکیٹ کرنس منٛز پرابلم چھنہٕ کینٛہہ یِتھے کٔنۍ ڈِسپینسری چھِ اتہِ گورمینٹن انڈین گورمینٹن فری تھٲومٕژ اکھ گوٚو سعودی گورمینٹن تہِ چھِ نیبرٕ کٔنۍ حرمس نیبرٕ کٔنۍ تھٲومٕژ بیٚیہِ گوٚو انڈین گورمینٹن چھِ الگ ڈِسپینسری تھٲومٕژ پراپر تتھ چھِ ایڈمِٹ تہِ ہیٚکان اِنسان گٔژھِتھ خۄدا رٔچھِن اگر بٕلڈ پریشر چیک آسہِ کرُن دوا آسہِ کُن تۄہہِ چھُو فون اکھ تِمن کرُن تِہُنٛد نمبر کوٚر مےٚ أتھۍ گرُپس منٛز شیر تۄہہِ چھُ اکھ فون کرُن تِمن تِم واتن ایمبُلینس ہیٚتھ تُہنٛدِس ہوٹلس نیبرٕ کٔنۍ برابر واتن تُہنٛدِس کمرس منٛز تِمن ؤنِو تُہۍ کمرٕ نمبر مےٚ چھِ یِتھ پٲٹھۍ پرابلم تِم واتن تۄہہِ ہوٹلس منٛز تہٕ انشاء اللہ رحمان تِم نِن تۄہہِ تور تتہِ گژھِ علاج تتہِ چھِ سیٖٹ خۄدا رٔچھِن ایٚکٕس رے اگر کٲنٛسہِ پیٚیہِ کینٛہہ پرابلم پیٚیہِ سٲری ٹیسٹ وغیرہ چھِ تتہِ سورُے گژھان بیٚیہِ اِنڈیکی تہِ کٲشِر ڈاکٹر تہِ چھِ تتھ منٛز کینٛہہ تور نارمل علاج خٲطرٕ تہِ ہیٚکِو تُہۍ تور نُسخس خٲطرٕ گٔژھِتھ جنرل نظر دیاناونہٕ خٲطرٕ یِم چیٖز چھِ تھوڑا مدیٖنہ شریٖفس منٛز أزیُک سیشن کرٕ بہٕ ییٚتھی اختتام یِم ٲسۍ تھوڑا پریپریشن یِم کٔر مےٚ واریاہ مختصر طٔریٖقس منٛز بیان یِم مےٚ وُنیُک تام بوترٕ پٮ۪ٹھ وٕچھ لُکن یِوان پگہہ کرو انشاء اللہ پگہہ کِس سیشنس منٛز واریاہ اِمپاٹنٹ سیشن تُہنٛدِ حِساب تہِ بیٚیہِ تِمن حِساب تہِ مدیٖنہ شریٖف وٲتمٕتۍ چھِ پگہہ کِس سیشنس منٛز کرو بیان مسجِد نبوی صلی اللہ علیہ وسلم تہِ مدیٖنہ شریٖفس منٛز کٕم کامہِ چھِ یِم کرنہِ چھِ تہِ نُسُک ایپس پٮ۪ٹھ کِتھ پٲٹھۍ کرو سلاٹ بُک سُہ تہِ کرو پگہہ بیٚیہِ ڈِٹیلس منٛز بیان تہٕ بیٚیہِ کٕم کٕم چیٖز چھِ یِم مدیٖنَس منٛز اَسہِ کامہِ کرنہِ چھِ اِنشاء اللہ وۄنۍ ییٚتھۍ سۭتۍ کرٕ بہٕ یہِ سیشن اختتام تہِ وۄنۍ کرٕ بہٕ تۄہہِ اینیبٕل مایکہِ خٲطرٕ تہِ اگر کٲنٛسہِ کانٛہہ کوسچن آسہِ سُہ پرٕژھِ مگر اَمہِ برونٛہہ کہِ بہٕ کرٕ مایِک اینیبٕل بہٕ وٕچھِ کٲنٛسہِ ما چھُ کانٛہہ کوسچن چیٹ باکسس منٛز ترٛوومُت گۄڈٕ دِمہٕ بہٕ تِمنٕے جواب تِکیازِ پتہٕ ہیٚکو نہٕ تِمن جواب دِتھ کِہینۍ اچھا واٹس ایپ نمبر چھُ سُے ییٚمہِ پٮ۪ٹھ مےٚ گرُپ اوس تھوٚومُت میڈِسن ہینٛڈ بیگ میں رکھ سکتے ہیں اہن حظ میڈِسن ٲسۍ ضروٗری ہینٛڈ بیگس منٛز تھاوُن مین لگیج کو لاک کر سکتے ہیں آ مین لگیج اسہِ کٔرِو لاک مگر نیبرِمِس چندس منٛز تھٲیزیو کینٛہہ نتہٕ کینٛہہ حظ انفارمیشن کہِ یہِ کٔمۍ سُنٛد چھُ آی ہیو ون بیگ پیک اینڈ ون ہینٛڈ لگیج حٲج صٲب وَنان مےٚ چھُ اکھ ہینٛڈ لگیج تہِ بیٚیہِ چھُم اکھ لۄکُٹ بیگ سکوٗل بیگ تہِ اتھ منٛز ما چھِ کینٛہہ پرابلم نہ اتھ منٛز چھنہٕ کانٛہہ پرابلم تُہۍ ہیٚکہِ مگر یُس سکوٗل بیگ اوس آسان سکوٗل بیگ سُہ یہِ گوٚژھ نہٕ پٔتھۍ کِنۍ آسُن بیاکھ مین لگیج کمرس پٮ۪ٹھ کھٲلِتھ کینٛہہ سر کیا ہم سری نگر میں اپنے بچوں سے ریاض الجنہ کے لیے سلاٹ بک کروا سکتے ہیں دیٹ از بچوں کے فون سے آ آپ سلاٹ میرے بہٕ تہِ ہیٚکہٕ تۄہہِ خٲطرٕ سلاٹ بک کٔرِتھ تۄہہِ بچہِ تہِ ہیٚکہِ تُہنٛدِ خٲطرٕ سلاٹ بک کٔرِتھ مگر تۄہہِ چھُو پگہہ تتہِ ہُہ تہِ پانے لاگ اِن کرُن لاگ اِن گوٚژھ تۄہہِ کم سے کم تگُن سلاٹ ہیٚکہِ تھٲیِتھ کانٛہہ تہِ بلاک کٔرِتھ سر میری مدر کا فسٹ نیم ویزا میں ہے ہی نہیں ان کو بس بانو اور ہسبینڈ کا نام لکھا ہے یہ چھُ شیرناوُن یہِ چھُ اِمپارٹنٹ کتھ اگر تُہنٛدِ مدرِ صرف بانو یوت چھُ یِوان فسٹ نیم چھُس نہٕ یِوان تیٚلہِ گٔژھِو تُہۍ پگہہ دُپہر پتہٕ اِمِجیٹلی حج ہاوُس تہِ شیرنٲیِو مےٚ چھُ نمبر کٔر بہٕ ٹایپ یتھ منٛز ییٚمِس نہٕ میون چھُ ویسے چھُ میون نمبر سارنٕے لیکھ میون نمبر جزاک اللہ خیر سنڈے بھی جا سکتے ہیں ہاں جی سنڈے تہِ چھُ آسان یلے پگہہ ہیٚکِو تُہۍ گٔژھِتھ سنڈے دُپہر پتہٕ تِم چھِ آسان ویٖزا شیرنہٕ خٲطرٕ تٔتی وۄنۍ ترٛاوو بہٕ تۄہہِ مایِک یلہٕ تہِ تُہۍ ہیٚکِو کتھ کٔرِتھ اکھ سیکنڈ مےٚ چھِ وُمید کہِ وۄنۍ گوٚژھ نہٕ یتھ کانٛہہ اِشوٗ یُن ٹٔرٕن آن دِیَر مایکروفون اکھ سیکنٛڈ ٹٔرٕن آن دِیَر مایکروفون اہن حظ پرٛژھِو تُہۍ اگر کٲنٛسہِ کانٛہہ پرٛژھُن چھُ سوال تُہۍ ہیٚکِو پرٛژھِتھ سر میرا ایک سوال ہے جی السلام علیکم وعلیکم السلام سر میری مدر گھی کیری کرنا چاہتی ہے کیا وہ سیف ہے لے سکتے ہیں ہاں جی لے لیجیے لیکن سیلڈ ہونی چاہیے سو گس نے لیک گسن گرم سے کیا اوکے سر تھینک یو ہیڈ فون ہیکو حظ اتھ منٛز ترٲوِتھ کیری بیگس منٛز آ ہیڈ فون تھٲیِو کیری بیگس منٛز اِنفیکٹ بیٚیہِ نیٖزیو وایڈ ہیڈ فون سۭتۍ چھِ تَتہِ جُمعہ خۄطبہٕ ہیٚکان بوٗزِتھ فری ایف ایم ایس پٮ۪ٹھ اچھا لگیجس منٛز ہیٚکو تھٲوِتھ کِنہٕ نہ کِنہٕ ہُتھ منٛز اگر تۄہہِ ہُہ اِیر بڈس وول ہیڈ فون چھُ تَتھ چھِ آسان بیٹری سُہ چھُ تھاوُن ہینٛڈ لگیجس منٛز اگر تۄہہِ ہُہ چھُ تیٚلہِ گوٚو سُہ ہیٚکِو تُہۍ ہُتھ منٛز تہِ تھٲوِتھ مےٚ چھُ بلوٗٹوٗتھ اینیبٕلڈ یُس زَن چھُ گژھان یَتھ ہینٛڈ لگیجس منٛز سُہ گوٚو تھاوُن ہینٛڈ بیگس منٛز اچھا اچھا یہِ ؤنۍ تو یہِ یُس یہِ چھُ پاور بینک سُہ ہیٚکوا أسۍ نِتھ پاور بینکس پاور بینک چھِ زندگی پاور بینک چھِ تَتہِ لایف لاین پاور بینک چھُ تھاوُن ضروٗری ہینٛڈ بیگس منٛز
اتھ چھنہٕ ریسٹرکشن کینٛہہ نہ اتھ چھنہٕ کانٛہہ ریسٹرکشن انشاء اللہ السلام علیکم ہیلو السلام علیکم بیٚیہِ اگر کٲنٛسہِ کانٛہہ سوال چھُ تُہۍ ہیٚکِو پرٛژھِتھ بیٚیہِ اوس حظ یہِ بہٕ اَسہِ چھُ درٛامُت پٕنٛژٕ فٕلایٹ ڈیٹ تہٕ ترٛووُہِم چھُ آمُت رِپوٹِنٛگ اَسہِ کیٛاہ چھُ اَتھ مطلب یہِ رِپوٹِنٛگ کیٛاہ چھُ ترٛووُہِم اَسہِ گژھُن تۄہہِ کوٚروٕ شاید لیٹ جایِن مےٚ ووٚن سٹاٹَس کہِ اگر کٲنٛسہِ رِپوٹِنٛگ چھُ سُہ چھُ آسان نیٚبرِمٮ۪ن خٲطرٕ ییٚتہِ کٮ۪ن خٲطرٕ چھُنہٕ آسان سُہ سَنُن کینٛہہ سُہ چھُ اِگنور کَرُن سَر تۄہہِ چھُ برابر پٕنٛژٕہمہِ واتُن بَٹ اَکھ زٕ دۄہ برونٛٹھ وٕچھزیو حج کمِٹی وٲلۍ چھِ نوٹِس کَڑان حظ سُہ نوٹِس تھٲیزیو وٕچھِتھ نہ سَر یہِ چھُنہٕ آسان تۄہہِ خٲطرٕ کینٛہہ وعلیکُم السلام ہیلو السلام علیکُم صٲب مےٚ ؤنۍ تو یُس یہِ نُسخ ایپ کرو أسۍ حٲج صٲبَس ہٮ۪کو أسۍ گایڈ کٔرِتھ وۄنۍ زَن ییٚمِس لاگ اِن تَگہِ کَرُن تٔمِس خٲطرٕ کیاہ چھُ حظ کیاہ لاگ اِن تَگہِ نہٕ کَرُن تی چھُ پرٛژھان اَہن حظ تٔمِس پَزِ گۄڈٕ وٕچھُن تۄہہِ ما بَنہِ ہوٹل تٔمِس ما بَنہِ ہوٹلَس منٛز کانٛہہ سۭتی یا کانٛہہ لۄکُٹ یُس تٔمِس ہیٚلٕپ ہیٚکہِ کٔرِتھ اگر نہٕ تٔمِس بَنہِ تیٚلہِ گژھن سُہ یُس رِیاض الجنہ سایڈٕ گیٹ چھُ جنت البقیٖس نِش تَتہِ نَس چھُ کاوُنٹر اکھ نُسُک کاوُنٹر تِم گژھن تِمنٕے نِش تِم سَمجاوَن تِمن اَسہِ دِیو پاس تِم دِن تِمن پیپرس پٮ۪ٹھ پاس ٹھیٖک چھُ حظ وعلیکُم السلام تُہۍ ہیٚکِو نہ وٕچھِتھ ییٚمِس نہٕ یہِ ویٖزا آسہِ آمُت یہِ مطلب حج کمِٹی سون ہیٚکہِ نہ وٕچھِتھ تِمن ؤنِتھ بَڑٕ ریٖزن کیاہ چھُ اگر مطلب ییٖتیاہ دۄہ گٔیہِ اَسہِ چھُ 1468 نمبر ییٚلہِ تہِ 3000 تہِ گوٚو اَسہِ چھُنہٕ مطلب فِکِر نہٕ کیٚنٛہہ ییٚمہِ دۄہ یی مگر بہٕ چھُس کَم از کَم ایٹ لیٖسٹ سِٹیٹس یا وٕچھنہِ مطلب اَتھ کیاہ دٔلیٖل چھِ اگر یہِ کیٚنٛہہ پینڈِنٛگ کیاہ چھُ کوٚر مےٚ عرض حظ کہِ یہِ چھُ سعودی گورمینٹ کران ایمبیسی لیولہِ پٮ۪ٹھ یہِ چھُ اِنٹرنیشنل مسلہٕ اَتھ منٛز چھِنہٕ ہیٚکان لوکل گورمینٹ زیادٕ ؤنِتھ کیٚنٛہہ اِنفیکٹ اگر کانٛہہ اَتھ ویٖزا مُتعلِق زیادٕ چھُ کران تَتھ ہیٚکان چھِ دۄن مُلکن درمیان ڈِپلومیٹِک ٹینشن گٔژھِتھ یہِ ویٖزا قٕصہٕ چھُ بَڑٕ وُلٹہٕ قٕصہٕ آسان حساس وُلٹہٕ چھُ آسان یِم چھِنہٕ اَتھ معاملَس منٛز زیادٕ ہیٚکان اِنٹرفیر کٔرِتھ حظ بیٚکِس مُلکہٕ سٕنٛز ایفیرَس منٛز کِہینۍ اَتھ قٕصَس منٛز کُنہِ مُلکَس یہِ وَنُن کہِ سٲنۍ ویٖزا کٔرِو جلدی یہِ چھُ یِوان تِہنٛدٮ۪ن اِنٹرنل ایفیرن منٛز مُداخلت ماننہٕ اَمہِ موٗجوٗب چھُنہٕ اَتھ ہیٚکان زیادٕ کِہینۍ کٔرِتھ اَتھ چھُ اللہ تعالیٰ سۭتۍ دُعا کَرُن کہِ جلدی سے جلدی لَگہِ مگر لَگہِ سارنٕے مگر یِہوے پَتھ برونٛٹھ چھُ روزان پَتہٕ چھِ تھوڑا تشویٖش پَہمَتھ گژھان زیادٕ چھُنہٕ ہیٚکان اَتھ منٛز اِنڈیَن گورمینٹ حظ اِنٹرفیر کٔرِتھ کِہینۍ پٕنٛژٕ پَتہٕ چھِ فٕلایٹ گٔمٕژ 27, 28, 29, 30, 31 تِمن چھا مدیٖنے لینڈ گژھُن کِنہٕ تِمن نِن وۄنۍ جِدہ یِتھ کور اَسہِ سٹاٹس حظ آلریڈی بیان کہِ یِم پَتہٕ تہِ چھِ فٕلایٹ تِمن تہِ چھُ مدیٖنے گژھُن اِنشاء اللہ ٹھیٖک شُکریہ السلام علیکُم السلام علیکُم وعلیکُم السلام فیصل صٲب مےٚ چھُنہٕ ویسے کوسچن کانٛہہ مگر بہٕ چھُس صرف تُہُنٛد یژھان شُکریہ کران کہِ تُہۍ چھُو پنُن ٹایم ڈیڈِکیٹ کران تُہۍ تہِ چھُو اسہِ سۭتۍ وُنیُک تام کران سلاٹ ہیٚکو نہٕ أسۍ تَتہِ تہِ حظ رٔٹِنۍ بہتر ییٚتی کرُن بُک نو سُہ کیب ہیٚکِو ییٚتہِ تہِ بُک کٔرِتھ تہٕ تَتہِ تہِ بُک کٔرِتھ بیٹر کیٛاہ روزِ بیٹر روزِ کہِ ڈیٹ کیٛاہ چھُ یِوان مٲنۍ تو تُہۍ تۄہہِ چھُ 15 ڈیٹ نیرُن چھُ تۄہہِ فٕلایٹ سَپوز تُہۍ چھِو نو سُہ وٕچھان اَسہِ چھُ 15 تانۍ یہِ سلاٹ یا 14 تانۍ یہِ سلاٹ یا 17 تانۍ یہِ سلاٹ اگر یُتھ کانٛہہ کیس چھُ سُہ گژھِ تُہنٛدِ خٲطرٕ زیادٕ ٹایٹ تیٚلہِ چھُ بہتر تۄہہِ تور وٲتِتھ کرُن زٕ دۄہ گٔژھِتھ بُلاک بُک اگر تۄہہِ چھِ مٲنۍتو تُہۍ 13 فٕلایٹ تہٕ 15 ڈیٹ چھُ یا 14 ڈیٹ چھُ اویلیبل تیٚلہِ گوٚو بہتر ییٚتھی کرُن رِپورٹِنٛگ ٹایم چھُ آسان لیٚکھِتھ حج ہاوُس ویبسایٹہِ پٮ۪ٹھ سُہ چھُنہٕ آسان پَرُن کیٚنٛہہ سُہ چھُ آسان ژَننہٕ چھُ سُہ لیٚکھتھٕے سُہ تور کُن چھُنہٕ وٕچھنُے رِپورٹِنٛگ ٹایمُک اَتھ نیرِ تۄہہِ زٕ دۄہ برونٛٹھ الگ نوٹِس سُے گرُپَس منٛز ترٛاونہٕ
نوٹسہِ پٮ۪ٹھ وٕچھ زیو حج ہاوُس کٔژِ بجہِ چھُ واتُن، سُہ چھُ تَمی دۄہ واتان ییٚمہِ دۄہ تۄہہِ فٕلایٹ چھےٚ، مگر سۄ نیرِ الگ نوٹسہِ زٕ دۄہ برونٛہہ، سُہ چھُنہٕ سُہ تَتھ منٛز سَنیو تہِ، سُہ چھُ الگ چیٖز، سُہ چھُ حج ہاوُس کٔژِ بجہِ کٔڑِتھ تٔژِ بجہِ، سُہ چھُ آسان بٔلۍ لیکھِتھ ٹین ایم. اسلام علیکُم. وعلیکُم السلام فیصل صٲب. اہن حظ سَر. سَر بہٕ چھُس مطلب کُنُے زوٚن حظ، مےٚ کَتہِ حظ نَنہِ یہِ مطلب بہٕ کَتھ گرُپَس سۭتۍ چھُس، مطلب چھِنا گرُپِنٛگ کوٚت کوٚت کۭتِس ووتا واتو؟ حج ہاوُس، حج ہاوُس. اچھا سرینگر. اہن حظ آ سرینگر یُتھُے وٲتِو تۄہہِ نِنۍ تٔتھی تُہۍ کَتھ گرُپَس سۭتۍ. اچھا فیصل صٲب عرض اوسُم، اگرے پٕنژِم چھُ اَسہِ فٕلایٹ ڈیٹ دیُتمُت، یہِ چھا مُمکِن کہِ ویٖزا ہیٚکہِ تَمہِ برونٛہہ تہِ میٖلِتھ؟ اہن حظ یہِ چھُ مُمکِن پَگاہ تہِ ہیٚکہِ لٔگِتھ ویٖزا. اگرے پَگاہ لوٚگ ویٖزا تیٚلہِ گژھِ اَسہِ فٕلایٹ ڈیٹ چینٛج؟ سُہ چھُ ڈِپینٛڈ کَران کہِ مٲنۍ تو تُہۍ یۄس شُرٲہمہِ ہٕنٛز فٕلایٹ چھِ، اگر نہٕ تَتھ منٛز لُکَن ویٖزا لوٚگ کِہیٖنۍ، اَدٕ تۄہہِ چھُو پٕنٛژٕ تۄہہِ چھُو ویٖزا لوٚگمُت، تیٚلہِ اوٚبویسلی تیٚلہِ بُلایہِ حج کٔمِٹی تۄہی برونٛٹھ. وۄنۍ اگر شُرٲہمہِ والٮ۪ن تہِ لوٚگ تہٕ تۄہہِ تہِ لوٚگ تہٕ سارنٕے لوٚگ، تیٚلہِ چھُ پَنٕنُے پَنٕنُے ڈیٹ. اَسلام علیکُم. فیصل صٲب أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ تُہۍ چھُو پَنُن ٹایم ڈیڈِکیٹ کَران، تُہۍ چھُو اَسہِ یہِ کَمپرہینسِو ٹرینِنٛگ دِژوٕ تۄہہِ وٕنیُک تُہۍ بیٚیہِ دِوان چھُو اِنفارمیشَن تہِ، اللہ تعالیٰ تھٲینو تۄہہِ وارٕ، سون دعا چھُ اللہ تعالیٰ تھٲینو تۄہہِ وارٕ، تُہۍ تہِ کٔرۍزیو دعا سون یہِ حج گژھُن بَڑٕ سَہل تہٕ آسان. ہیلو. ٹھیٖک، یَپٲرۍ چھُ اکھ نَفر سوال پرٛژھان بیٚکِس میٖٹِنٛگ منٛز، تَمہِ موٗجوٗب چھُس حظ. اوکے چلو اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ تہٕ اَسہِ تہِ واتنٲیِن وارٕ کارٕ اورٕ. یِم بہٕ چھُس رِکویسٹ کران، اگر کٲنٛسہِ کانٛہہ سوال چھُ یِم دٔیمہِ میٖٹِنٛگ منٛز چھِ، یُس ایٚکس او جی وٲلۍ چھِ، تِم اگر ایٚگزِٹ کَرَن دٔیِم میٖٹِنٛگ، گۄڈنِکِس میٖٹِنٛگ منٛز کَرَن جویِن، تاکہِ ہیٚکَن تِم أکِس بیٚکہِ سُنٛد بوٗزِتھ، سُہ روزِ بہتر. آ ؤنِو حظ، کُس اوس پرٛژھان حظ کانٛہہ؟ یُس یہِ نُسوٗک ایپ چھُنہ رجِسٹر کَرنہٕ خٲطرٕ، اَتھ چھُ یہِ منٛگان ای میل تہٕ بیٚیہِ فون نمبر، سُہ چھُ اَسہِ ییٚتہِ کُے دیُن اَسہِ یہِ، مطلب کٲنٛسہِ ہُنٛد تہِ ہیٚکو أسۍ ای میل دِتھ تہٕ بیٚیہِ پَنُن فون نمبر، اگر نہٕ سُہ پَتہٕ سُہ فون نمبر تَتہِ آپریٹ تہِ کَرِ تَمہِ سۭتۍ چھَنہٕ کٕہٕنۍ پرٛابلِم سَر، چھُنہٕ حظ؟ اگر تُہۍ فون نمبرَس منٛز 0000000 تہِ دِیِو سُہ تہِ چَلہِ. اچھا ای میل چھُ اِمپاٹَنٛٹ، ای میل گوٚژھ آسُن سُے یُس تٔمِس تَتہِ تہِ فونَس منٛز ایٚکسیٚس آسہِ، تِکیازِ اگر تٔمِس لاگ آوُٹ گوٚو تٔمِس یی او ٹی پی ای میلَس پٮ۪ٹھ، تٔمِس گوٚژھ تَتھ ای میلَس ایٚکسیٚس آسُن. اچھا ٹھیٖک چھُ. تہٕ دوٚیِم چیٖز اوس یُس یہِ لگیج چھُ، یُس یہِ چھُنہ آسان یَتھ منٛز یِم چین ٹایپ لگیج چھُ آسان کَوَر کٔرِتھ، اَسہِ چھُ تَمی پیٹرنَس پٮ۪ٹھ بیٚیہِ بَنو پٮ۪ٹھٕ کَوَر تہِ، یَتھ پٮ۪ٹھ ناو واو تہِ ہیٚکہِ اِنسان اَصٕل پٲٹھۍ لیکھِتھ کَوَر دار، مگر بہٕ اوسُس دَپان خبر أنٛدرٕ یُس یہِ اَسہِ یہِ چھُ، تَتھ ہیٚکوا أسۍ پٮ۪ٹھٕ کیٚنٛہہ سِتَل وِتَل سۭتۍ بنٛد کٔرِتھ یُتھ نہٕ سُہ چین یی تَتھ أنِو تُہۍ سُہ موٹ ڈاکٹر ٹیپ، چھُ آسان سُہ کَپرو ڈاکٹر ٹیپ، سُے چِپکٲوُس تٔتھۍ پٮ۪ٹھ لیکھِو مارکر سۭتۍ. نہ بہٕ چھُس وَنان تَتھ پٮ۪ٹھ حظ بَنوو اَسہِ سُہ کَوَر یُس تُہۍ وَنان ٲسِو نہ مین، یُس تۄہہِ اَصلی لگیج چھُ تَتھ پٮ۪ٹھ تہِ لٲگِو ڈاکٹر ٹیپ، تَتھ تہِ لیکھِو اَتھ سۭتۍ. اچھا، تہٕ بنٛد ہیٚکوٕ سُہ کٔرِتھ کُنہِ رَزِ سۭتۍ تہِ کہِ یُتھ نہٕ اگر چین ژھیٚنِتھ یی یا کینٛہہ گژھِ یا لاک چھُ یِوان؟ رَزٕ ہیٚکِو نہٕ تُہۍ کٔرِتھ. اچھا، رَز ہیٚکو نہٕ کٔرِتھ کینٛہہ، رَز چھُنہٕ الاوُڈ کینٛہہ. اچھا، ہُتھ اَندٕرۍ تہِ نہٕ کِہیٖنۍ. ٹھیٖک، دَپان ایٚکچُؤلی ہم نے نُسُک ایپ ڈاوُن لوڈ کیا تھا لیکِن اس میں وہ پاس وٲڈ مانٛگتا ہے، پاس وٲڈ چھُ یورے، تَتھ چھُ گۄڈٕ رجِسٹر کَرُن حظ بۄن کَنۍ، پَتہٕ چھُ تَتھ یورے پاسوٲڈ سیٚٹ کَرُن، پَتہٕ تُہۍ وٕچھِو مہربٲنی کٔرِتھ گرُپَس منٛز چھُ مےٚ ترٛوومُت حظ ویٖڈیو اَتھ پٮ۪ٹھ نِسُک ایپ کِتھ پٲٹھۍ چھِ چَلاوٕنۍ، تۄہہِ یی تَمہِ پٮ۪ٹھ سَمٕجھ کیٛاہ چھُ کَرُن. السلام علیکُم. وعلیکُم السلام. مےٚ ؤنۍتو یہِ حظ، یہِ فیصل صٲب، مےٚ کَرے کوٗشِش، یُس نُسُک ایپ چھُنا یَتھ پٮ۪ٹھ یہِ بُکِنٛگ چھِ گژھان، نہ مطلب گژھان رجِسٹر، سلاٹ گژھان بُک، مگر یہِ چھُ منٛگان ویٖزا نمبر. مےٚ کَریو گۄڈٕ ای میل تہٕ یہِ حظ یَتھ کیٛاہ چھُ ویٖزا لوٚگمُت وٕنہِ؟ نہ ویٖزا چھُنہٕ کِہیٖنۍ لوٚگمُت. نہ حظ وٕنہِ کَتہِ ہیٚکِو تُہۍ نُسخہٕ کٔرِتھ ییٚلہِ ویٖزا لَگہِ اَدٕ حظ. نہ بہٕ چھُس وَنان اگر اَدَر دٮ۪ن پاسپوٹَس پٮ۪ٹھ کَرے مےٚ کوٗشِش،
مگر سُہ چھُنہٕ رجسٹرٕے گژھان سُہ گژھِ صرف ویٖزا نمبرس پٮ۪ٹھ رجسٹر. چلو اچھا نہ مےٚ ؤنۍ تو وۄنۍ تُہۍ اکھ چیٖز مےٚ چھُ عرض مےٚ چھِ 15 حظ آ فلایٹ شیڈوٗل اَسہِ سوری 7/10 بوٗزتھ حظ ٹھیٖک ٹھیٖک فار ایٚگزامپٕل وۄنۍ زَن آو ویٖزا مےٚ 7/10 فار ایٚگزامپٕل تیٚلہِ کیاہ کَرو أسۍ کَرو پَتہٕ تَمی دۄہ چوٗنٛکہِ تَمہِ دۄہ آسہِ اَسہِ پَتہٕ اور جے کے حج ہاوُس گژھُن پَتہٕ آسہِ ڈِپارچر تہٕ پَتہٕ کَرِ تیٚلہِ چھا تٔتی اَسہِ کَرُن بہٕ چھُس فار ایٚگزامپٕل وَنان یا کٔرِو پَتہٕ مدیٖنہ شریٖف وٲتِتھ. اَہن حظ تی چھُس بہٕ وَنان. اَہن حظ اوبویسلی کٔہِم وٕنکیٚس یُس سلاٹ چھُنہ چلان سُہ چھُ کٔہمِس تانی چلان اگر آز کَرِ نہ ییٚمِس آز چھُنہ نیرُن اگر سُہ نُسُک ایپ کھُلایہِ أمِس چھُ یِوان لاسٹ سلاٹ کٔہمٕے یوت أمِس چھُنہٕ بٔہِم یِوان ایویلیبلٕے أمِس یی بٔہِم وۄنۍ پگاہ ایویلیبٕل 10/13/14 گوٚو یہِ کَرِ پگاہ تور وٲتِتھ. اَتھ چھُنہ ٹایم کیٚنٛہہ آسان؟ اَتھ چھُ ٹایم تہِ آسان تہٕ ڈیٹ تہِ آسان. یی سَمجھ اِنشاء اللہ یہِ نہ چھُنہٕ زیادٕ مُشکِل. نہ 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 مےٚ ووٚن نہٕ تہِ مےٚ ووٚن چوٗنٛکہِ وۄنۍ ییٚتٮ۪ن أسۍ ییٚمہِ پَنٕنہِ ییٚمہِ خٕطہٕ منٛز نیرو نٮ۪بر تَمہِ وَتھ کَرَن نہٕ نیچرل اَسہِ کَرِ نہٕ موبایل تہِ کٲم کیٚنٛہہ تیٚلہِ کَرو أسۍ یہِ حظ اَتھ کیٛاہ چھُ وَنان رومِنٛگ منٛز تھاوو یِتھ پٲٹھۍ نہ تۄہہِ اوسوُ پٔتمہِ لَٹہِ سُہ شِیر کوٚرمُت سُہ جِیووُک پٕلین یا باقٕے چیٖز تہِ پیٚیہِ یا تہِ کٔرِو تہِ یا تہِ یُتھُے تُہۍ تور وٲتِو اِمِجِیٹلی ہوٹلَس نٮ۪برٕ کَنۍ چھُو تۄہہِ آسان ایس ٹی سی موبایل یِم کَمپٔنی گورمینٹ چھِ تور ہیٚیِو سِم گژھان گژھٕنۍ سُہ گژھِ تٔتھی ایٚکٹِویٹ تٔتھی کٔرِو رِچارٕج تہٕ دیٹ اِز ناٹ اےٚ بِگ اِشوٗ. اچھا اچھا نہ مےٚ ؤنۍ تو فیصل صٲب یُس رومِنٛگ چھُ ایلڈرلی وغیرہ خٲطرٕ وَنان. نہ نہ بہٕ چھُس مےٚ چھُ ایپٕل فون فار ایٚگزامپٕل تَتھ کیاہ کَرُن تَتھ چھُ ای سِم لگاوُن تَتہِ چھا سۄ پرٛوِجن چھا کہِ تَتھ چھُ ای سِم پرٛوِجن. اچھا گوٚو ای سِم چھُ پرٛوِجن. اچھا اچھا چلو اہن حظ اَدٕ حظ شُکرِیا شُکرِیا سَر. اوکے السلام علیکُم. بہٕ چھُس بیٚیہِ رِکویسٹ کران یِم دٔیمہِ میٖٹِنٛگ منٛز لُکھ چھِ یِمن دٔیِم لِنک کِلِک ٲس کٔرمٕژ تِمن یِمن ناوَس منٛز فہیٖم مُختار چھِ یِوان اگر تِم میٖٹِنٛگ ایٚگزِٹ کٔرِتھ اگر تِمن کانٛہہ کوسچن چھِ تِم کرن گۄڈنِچ میٖٹِنٛگ جویِن تاکہِ یہِ دٔیِم میٖٹِنٛگ ہیٚکو بہٕ اینٛڈ کٔرِتھ. السلام علیکُم. وعلیکُم السلام. السلام علیکُم. اکھ منٹ حظ مےٚ چھُ بیٚکِس میٖٹِنٛگ پٮ۪ٹھ سوال. اہن حظ یِم کارڈ أسۍ نٲلۍ ترٛاوان چھِ تَتھ منٛز چھِنہ زٕ اَکہِ چھُ کیری بیگ یہِ لیکھِتھ تَتھ کیاہ چھُ کَرُن یُس نٲلۍ چھِ ترٛاوان کِہیٖنۍ یُس تۄہہِ کارڈ نٲلۍ چھِ ترٛاوان یُس تۄہہِ کیری بیگ کارڈ چھُ صرف ہینٛڈ بیگ کِس چَندَس منٛز بَس. اچھا ہُتھ منٛز چھُ اَکُے تھاوُن. اَدٕ حظ شُکرِیا جِناب. بہٕ حظ کَرو یہِ دٔیِم ہِش میٖٹِنٛگ اینٛڈ اگر یِم دٔیِم میٖٹِنٛگ منٛز ایٚگزِٹ گژھن تِم کٔرزیٚو مہربٲنی بیٚیہِ گۄڈنِچ لِنک پٮ۪ٹھ کِلِک تِم گژھن جویِن. فہیٖم صٲب تُہۍ کٔرِو آرام. تھینک یوٗ سو مَچ. اَسلام علیکُم. وعلیکُم السلام. جِناب تۄہہِ ووٚنوٕ نا یہِ بیگ شُکریہ. اَسلام علیکُم فیصل صٲب. وعلیکُم السلام. جِناب تۄہہِ ووٚنو وۄنۍ سَر سُہ بیگن رَز گنٛڈٕنۍ چھُنہٕ یِہُس اِجازت کیٚنٛہہ مگر لاسٹ ایر ووٚن سَر اَسہِ حج والے مےٚ گٔنٛڈ اَسہِ اوس سِسٹر گٔے برٛدر مےٚ گٔنٛڈ تِمن پانہٕ تِمن اَٹِجن رَز حظ بیگن یِہُس لاسٹ ایر ؤنِو سَر حج والے تُہۍ گٔنٛڈِو سُہ یِہُس چھا سَر
گۄڈٕ ٲسۍ وَنان مگر یِہُس مہٕ گٔنڈِو یِمن چھِ پَتہٕ عذاب گژھان حظ. ہاں فیصل صٲب السلام علیکُم. یہِ یِمن دٔپِو اَتھ گٔنڈِو ٹیپ چھِ نہ ٹرانسپیرنٹ ٹیپ چھِ نہ ٹرانسپیرنٹ ٹیپ آسان سُہ چھُ واریاہ مضبوط تہِ آسان اگر أسۍ سُے کَران ریپ اَتھ ضرورت یِمن کانٛہہ سوال چھُ تِم ہیٚکن پرٛژھِتھ، اگر نہٕ کٲنٛسہِ سوال چھُ تِم شیٚنگِو خۄدایَس حوال، تُہۍ ہیٚکِو پَتہٕ یوٗٹیوٗبَس پٮ۪ٹھ تہِ رِکاڈِنٛگ وٕچھِتھ، بہٕ کَرو اِنشاء اللہ رِکاڈِنٛگ شِیر. اسلام علیکُم. وعلیکُم السلام. جی مجھے پوچھنا تھا کہ ای میل آی ڈی چینج کیسے کرنا ہے، کیونکہ ہر سویدھا ایپ سے میرا نہیں ہو رہا ہے ای میل آی ڈی چینج. ہر سویدھا ایپ کی بات کر رہے ہیں؟ جی مجھے ای میل آی ڈی چینج کرنا ہے، پھر نیا ایڈ کرنا ہے جو میں وہاں پہ بھی یوز کر سکتی ہوں. کس میں ایڈ کرنا ہے آپ کو ای میل آئی ڈی؟ تتھ بارس منٛز کیاہ چھِو تُہۍ وَنان؟ تِم گٔے نا میقات اندر احرام روٚستُے. سُہ کوٚر مےٚ عرض اوٚتتھ تانۍ تہِ. بہٕ اوسُس نہٕ تَمہِ شاید میٹِنٛگ. ٹھیٖک، مےٚ ووٚن سُہ میقات اگر کراس گژھِ احرام روٚستُے، تَمیُک مطلب گوٚو نہٕ کہِ دَم کھسہِ، دَم چھُ کھسان اگر میقات کراس گژھِ احرام روٚستُے، بیٚیہِ نیت آسہِ کٔرمٕژ عمرہ یا حجِچ. اگر أسۍ جسٹ پاسِنٛگ تھرٛوٗ چھِ بِکاز آف سَم بِزنِس ریٖزَن یا بیٚیہِ ٹرٛیولِنٛگ ریٖزَن، تیٚلہِ چھُنہٕ اگر میقات کراس تہِ گژھِ احرام روٚستُے تیٚلہِ چھَنہٕ پرٛابلِم کینٛہہ. پرٛابلِم چھِ تیٚلہِ ییٚلہِ اَسہِ نیت آسہِ اَسہِ چھُ عمرہ کَرُن یا چھُ حج کَرُن، پَتہٕ ژاے أسۍ مگر احرام چھُ گنٛڈنَے، سُہ چھُ گژھان تَتٮ۪تھ چھُ دَم کھَسان. چوٗنٛکہِ یِمَن چھَنہٕ نیت وٕنکیٚس عمرہ کَرنٕچ یا حج کَرنٕچ، یِمَن چھِ نیت مدیٖنہ گژھنٕچ، آن دَ وے آو میقات، اَتھ منٛز چھَنہٕ پرٛابلِم حظ کینٛہہ آسان. ٹھیٖک ٹھیٖک، شُکریہ، السلام علیکُم. کوشچنن منٛز کین وی ٹیک او آر ایس ٹیٹرا؟ نہ، بہتر گوٚو او آر ایس سیشے تُلُن. او آر ایس ٹیٹرا چھُ بیٚیہِ ہُمہِ کھۄتہٕ 10 ٹایمٕز درٛوگ، فٲیدٕ کیاہ چھُ؟ بیٚیہِ چھُ لیکھان ڈیوٗ ٹُو سم ایمرجنسی آی ہیڈ رِکویسٹڈ حج کمیٹی ٹُو شیڈیوٗل ماے فلایٹ اینی ڈیٹ آفٹر 20 مے. اہن حظ، تُہۍ ہیٚکِو حج کمیٹی لیکھِتھ، تِم کَرن تۄہہِ وُہمہِ پَتے شیڈیوٗل. پَتھ کَرُن چھُ سہل، أرلی کَرُن چھُ مُشکِل. بیٚیہِ اگر کٲنٛسہِ کانٛہہ سوال آسہِ تُہۍ ہیٚکِو پرٛژھِتھ. اگر زٕ نمبر چھِ نہ أکِس گرُپس منٛز سر، میا بیوی سر، یِم ہیٚکن نہ زٕ ای میل دِتھ؟ اتھ چھُ ای میل اکٕے آپشن یِوان اسہِ حظ. اتھ چھُ گۄڈٕ أکِس رجسٹر کرُن، سلاٹ بُک کرُن، کرُن لاگ آوُٹ، پتہٕ بیٚکِس رجسٹر کرُن، سلاٹ بُک کرُن، کرُن لاگ آوُٹ، پتہٕ ہُمِس بیٚیہِ گۄڈنِکِس کرُن لاگ اِن بیٚیہِ پننہِ اکاونٹہٕ سۭتۍ، کرُن ریاض الجنہ اینٹر پنُن پان، پتہٕ نیرُن، پتہٕ کرُن لاگ آوُٹ، پتہٕ بیٚکِس نفرس لاگ اِن کرُن، پتہٕ کرُن لاگ آوُٹ. یہِ چھُ اتھ پروسیٖجر حظ. وعلیکُم السلام. سر، أسۍ چھِنہٕ حظ کَران یہِ نُسُک ایپ ڈاوُن لوڈ، تَتھ چھِ منٛگان سُہ پاس وٲڈ، تَتھ کُس پاس وٲڈ چھُ؟ تَتھ چھِنہٕ کھُلٲنی سَر. تَتھ چھُ پاس وٲڈ منٛگان، اگر تُہۍ لاگ اِن کٔرِو تَتھ چھُ گۄڈٕ کَرُن رجِسٹر. تۄہہِ وٕچھو نا سُہ ویٖڈیو کیٚنٛہہ؟ سُہ حظ وٕچھ اَسہِ، مگر اَتھ چھِ وَنان أسۍ مطلب یَتھ چھِ کھَسان أسۍ پاس وٲڈ، پاس وٲڈ دِیِو، مگر مےٚ چھُنہٕ یِوان سَمجھی کُس رجِسٹرٕے کَرُن. تُہۍ کٔرزیو پَگاہ میسیج، بہٕ کَرو ہیٚلپ اِنشاء اللہ. چلو، تھینک یوٗ، تھینک یوٗ سو مَچ. بیٚیہِ
بیٚیہِ ما چھُ کٲنٛسہِ کانٛہہ سوال؟ شاباش، سوال گژھِ آسٕنۍ. ایکسٹینشن تہِ ہیٚکو أسۍ لگیجسٕے منٛز تھٲیِتھ. ایکسٹینشن چھِ تھاوُن لگیجسٕے منٛز. أسۍ چھِنا الیکٹرکل لایٹ. چلو اگر نہٕ کٲنٛسہِ سوال چھِ أسۍ کرو میٹنگ اینڈ. اگر بیٚیہِ کانٛہہ کوسچن آسہِ تُہۍ ہیٚکِو واٹس ایپ سوٗزِتھ. خۄدایَس حوال. السلام علیکُم ورحمتہ اللہ. وعلیکُم السلام. السلام علیکُم.